السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين۔ قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. تمام تعریفات اللہ تعالیٰ ہس کُن، یُس وحدہ لا شریک چھُ، اور درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ، یِمن کُن اللہ تعالیٰ ہن قرآن مجید نازل فرموو، اور یتھ اللہ تعالیٰ ہن فرموو روح، الروح، یعنی ییٚمہِ سۭتۍ یِتھ پٲٹھۍ اِنسان سٕنٛدِس جسمس منٛز روح آسان چھُ، تَمہِ سۭتۍ چھُ کیٛاہ سُہ زِندٕ آسان۔ تِتھَے پٲٹھۍ آو وننہٕ یتھ قرآنس تہِ، یتھ وحیس تہِ آو وننہٕ کیٛاہ؟ روح۔ یہِ چھُ اِنسانس زندگی عطا کران۔ اگر نہٕ اکھ اِنسان امہِ وحی کہِ نوٗرٕ سۭتۍ پنٕنۍ زندگی روشن کرِ، سُہ آسہِ شاہ، آسہِ سُہ کھالان، لیکن حقیٖقتاً چھُ سُہ مۄردٕ۔ کیٛازِ حقیٖقی زندگی کَمہِ ذٔریعہٕ چھِ حٲصِل گژھان؟ اَمے قرآن اور سُنت ذٔریعہٕ، یُس اللہ تعالیٰ ہن عطا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اَوا، سُہ ٹھیٖک۔ ہے، زیادٕ چھُ تۄہہِ تھاوُن تَتہِ، یِتھ پٲٹھۍ گژھِ نا پَتہٕ ییٚتہِ زیادٕ۔ اللہ تعالیٰ دِیِن اَسہِ اَتھ قرآن و سُنتَس پٮ۪ٹھ عمل کرنُک توفیٖق، اَتھ مُطٲبِق دِیِن اَسہِ زندگی گُزارنُک توفیٖق، اور تمام قٕسمہٕ کیو شُبہاتو اور شہواتو نِش دِیِن اَسہِ اللہ تعالیٰ نجات۔ اور یُس ییٚتٮ۪ن أسۍ سَمیمٕتۍ چھِ آز یَتھ مسجد شریٖفَس منٛز، اللہ تعالیٰ کٔرِن یہِ پننِس دربارَس منٛز قبوٗل، اور اللہ تعالیٰ بنٲوِن اَسہِ اَتھ منٛز مُخلِص، اخلاص تھٲوِن اَسہِ اللہ تعالیٰ اَتھ منٛز۔ اور اللہ تعالیٰ بنٲوِن اَسہِ جنتس منٛز دٲخل گژھنُک سبب۔ آمین یا رب العالمین۔ یِتھ پٲٹھۍ تُہۍ ٲسِو اَمہِ برونٛٹھ فضیلت الشیخ منظور احمد غورکھو المدنی حفظہ اللہ تِہُنٛد درس ٲسِو تُہۍ بوزان، اور تَتھ منٛز ٲسِو تُہۍ، یعنی یِہوٚے یُس حدیث مشہوٗر معروٗف چھُ، یَتھ مُتعلِق آو کہِ أمِس ہسا گژھن اِنسانَس سوال، تیٖتِس کالَس ہیٚکہِ نہٕ یہِ قدم ہٹٲوِتھ پَنٕنۍ، ہِلٲوِتھ اورٕ یورٕ کِہیٖنۍ تہِ۔ تَتھ مُتعلِق چھُ اَکھ سوال، عن عمره فيما أفناه، أمۍ سٕنٛدِ زِندگی مُتعلِق، أمۍ کَتھ منٛز کٔر سۄ زِندگی فنا، اور بیٚیہِ أمۍ سٕنٛدِ جوٲنی مُتعلِق کہِ یہِ کَتھ منٛز کٔرٕن ختم، یا یہِ کَتھ منٛز ٲسِو تُہۍ بوزان کہِ یہِ کَتھ منٛز پرٛانہِ رٲو أمۍ۔ گوٚو یہِ عمرِ مُتعلِق گوٚو اَکھ سوال، دوٚیِم سوال گژھِ کَتھ مُتعلِق؟ نوجوٲنی مُتعلِق۔ گوٚو غرض چھُ کہِ أکِس اِنسانَس چھُ پننہِ زِندگی حِفاظت کَرٕنۍ۔ ابن الجوزی رحمۃ اللہ علیہ، تِمو چھُ اَتھ پٮ۪ٹھ کِتاب سۄ لیٚچھمُت، لۄکُٹ رِسالہٕ، حفظ العمر، زِندگی ہٕنٛز حِفاظت۔ کیٛازِ اَتھ مُتعلِق گژھِ نا سوال، اگر نہٕ اَسہِ پگاہ اَتھ سوالَس جواب ہیوٚک دِتھ کِہیٖنۍ، أسۍ گژھو نہٕ کامیاب۔ اور أکِس اِنسانَس اگر پننہِ زِندگی ہٕنٛز حِفاظت چھِ کَرٕنۍ، مطلب کیٛاہ چھُ تَمیُک؟ یعنی اَتھ منٛز چھِ أمِس فرما بردٲری کَرٕنۍ اللہ تعالیٰ سٕنٛز اور نافرمٲنیو نِش بَچُن۔ چھُنہ یِہوٚے زِندگی ہٕنٛز حِفاظت؟ اَکھ گوٚو ہُہ حِفاظت، اگر بٮ۪مار گژھِ، یہِ چھُ ڈاکٹرَس نِش گژھان علاج کرنہٕ خٲطرٕ۔ چھُنہ تِم چیٖز، یا اَصٕل اَصٕل کھٮ۪ن چھُ کھٮ۪وان، اَمہِ سۭتۍ چھُ أمِس طاقت گژھان۔ بیٛاکھ گٔے یِہوٚے حِفاظت، یعنی ییٚمہِ مقصد خٲطرٕ أسۍ یَتھ دُنیاہَس منٛز آمٕتۍ چھِ، سُہ مقصد کَرو أسۍ پوٗرٕ۔ سُہ مقصد کَرو أسۍ پوٗرٕ، یعنی أسۍ کَرو اللہ تعالیٰ سٕنٛز اور رسول اللہ علیہ الصلوۃ والسلام سٕنٛز اطاعت اور تِہنٛزو نافرمٲنیو نِش بچو۔ یِہے گٔے زندگی ہٕنٛز کیٛاہ کرٕنۍ؟ حفاظت۔ اور اگر اسہِ اللہ تعالیٰ سٕنٛز اطاعت کرٕنۍ چھِ اور رۄب سٕنٛدیو نافرمٲنیو نِش بچُن چھُ، اور یِتھے پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام سٕنٛز اطاعت کرٕنۍ چھِ اور تِہنٛزیو نافرمٲنیو نِش بچُن چھُ، تمیُک دار مدار چھُ کتھ پٮ۪ٹھ؟ یُس رسول اللہ علیہ الصلوۃ والسلام فرمو، "ان فی الجسد مضغہ"، جسمس منٛز چھُ اکھ ماز ٹُکرٕ آسان، اگر سُہ صحیح آسہِ، سورُے جسم آسہِ صحیح، اگر سُہ خراب گژھِ، سورُے جسم گژھِ خراب۔ سُہ چھُ سُہ ماز ٹُکرٕ کیٛاہ؟ دل۔ اور یُس یہِ دل چھُ، اتھ چھِ حفاظت کرٕنۍ، کیازِ اگر دل گژھِ صحیح، تیٚلہِ گژھِ سٲری اعمال گژھن سانہِ درست۔ اور دلس چھِ کرٕنۍ حفاظت۔ اور دل چھُ خراب گژھان دۄیو قٕسمہٕ کیو یِمو سۭتۍ، بٮ۪ماریو سۭتۍ۔ أکِس چھِ أسۍ وَنان شُبہات اور بیٚیِس چھِ أسۍ کیٛاہ دَپان؟ شہوات۔ شُبہات یعنی ڈاؤٹس اور ڈِزایٲرٕس، یعنی أمِس گژھن شکوک و شُبہات دیٖنہٕ کِس بارَس منٛز اور باقٕے۔ اور دوٚیِم کیٛاہ گژھان أمِس پٲدٕ؟ شہوات۔ شہوات گٔے ڈِزایٲرٕس، أمۍ سُنٛد نفس چھُ یَژھان حرام کٲری کَرُن، بدکٲری کَرُن، غیر محرمَن کُن وٕچھُن، ریکارڈ بوزُن، فِلمہٕ وٕچھنہِ، رُشوت رَٹُن، یہِ کیٛاہ چھُ؟ چھُنہ أمِس شہواتَن ہُنٛد مرض۔ اس لیے یِم زٕ مرض چھِ أمۍ سٕنٛدِس دِلَس کیٛاہ کَران؟ خراب۔ گوٚو، اگر عمرِ حفاظت کرٕنۍ چھِ، تیٚلہِ چھِ پننٮ۪ن عملن حفاظت کرٕنۍ، اور اگر عملہٕ صحیح تھاونہِ چھِ، تیٚلہِ چھُ پنُن دل صحیح تھاوُن، اور اگر دل صحیح تھاوُن چھُ، تیٚلہِ چھُ شُبہاتو اور شہواتو نِش یہِ بچاوُن، تیٚلہِ چھُ یہِ شُبہاتو اور شہواتو نِش یہِ بچاوُن، تیٚلے روزِ سون دل صحیح۔ اور یُس سون دل چھُنہ آسان، اتھ کپٲرۍ چھِ یِم شُبہات اور شہوات کپٲرۍ کران اتھ حملہٕ؟ یعنی مختلف تانو کِنۍ، جسمہٕ کیو مختلف تانو کِنۍ چھِس حملہٕ کران، أچھو کِنۍ اور کنو کِنۍ، اور یہِ أسۍ غذا کھٮ۪مو، یہِ أسۍ زیوِ سۭتۍ وَنو، گوٚو تَمہِ سۭتۍ چھُ اَتھ دِلَس پٮ۪ٹھ کیٛاہ؟ حملہٕ گژھان، اور اَتھ منٛز یہِ چھُنہٕ صحیح روزان، یہِ چھُنہٕ قلبِ سلیٖم روزان کِہیٖنۍ۔ رۄبَن فرمو، "یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم"۔ سُہ دۄہ، ییٚمہِ دۄہ نہٕ مال تہٕ اولاد کٕہٕنۍ تہِ فٲیدٕ دی، سوائے یُس اللہ تعالیٰ ہَس نِش قلبِ سلیٖم ہٮ۪تھ یی۔ ابن القیم صٲب وَنان، یعنی قلبِ سلیٖم کیٛاہ گوٚو؟ یعنی یُس شُبہاتو اور شہواتو نِش دِل بٔچِتھ آسہِ، تمام قٕسم کیو شُبہاتو اور شہواتو نِش کیٛاہ آسہِ؟ بٔچِتھ۔ گوٚو، اگر أسۍ دِلَس حفاظت کرٕنۍ چھِ، پننٮ۪ن زندگین حفاظت کرٕنۍ چھِ، اَتھ نوجوٲنی حفاظت کرٕنۍ چھِ، تیٚلہِ چھُ اَسہِ وٕچھُن کہِ کم کم چیٖز چھِ اَتھ خراب کران۔ اور تِموٕے چیٖزو منٛز چھِ أسۍ آز یَتھ مجلِس منٛز بِہِتھ، تِمو چیٖزو منٛز کرو أسۍ أکِس چیٖزَس مُتعلِق کَتھ آز، یُس تۄہہِ پَتہ چھو، چھُنہ؟ یعنی ڈرگ ایڈکشنَس مُتعلِق، مُخدرات، ادمان المخدرات۔ ڈرگسن کیٛاہ چھِ دَپان یِمن؟ مُخدرات۔ خدر یُخدر منٛز، یعنی یِم چھِ اَتھ دٮ۪ماغَس پٮ۪ٹھ کیٛاہ حائل گژھان، یِم چھِنہٕ پَتہٕ اَتھ، یعنی یِم چھِ اَتھ سُن کران، مطلب چھُنہ، اَتھ چھُنہٕ پَتہٕ ہوش حواس چھِنہٕ اَتھ روزان کِہیٖنۍ، پردٕ چھِ یِم اَتھ، یِم کیٛاہ چھِ اَتھ ترٛاوان؟ پردٕ ترٛاوان۔ تَوَے یۄس پردٕ واجیٚنۍ زٔنۍ آسہِ، تٔمِس چھِ وَنان مُخدر، مُخدرہ۔ تٔمِس چھُنہ پردٕ، اور اَتھ پردس کیٛاہ دَپان؟ یُس پردٕ ترٛاوَن وول آسہِ، تَتھ چھِ وَنان مُخدر۔ تۄہہِ سمجھ یِوان؟ گوٚو یِمن چھِ وَنان تَوَے کیٛاہ؟ مُخدرات۔ اور أتھۍ مُتعلِق چھُ اَسہِ وٕچھُن۔ کَتھ مُتعلِق؟ اَتھ ڈرگ ایڈکشنَس مُتعلِق، یِم آز ڈرگس استعمال گژھان چھِ سانہِ سوسایٹی منٛز۔ واریاہ نوجوان بچہِ بچی چھِ اَتھ منٛز پھسیمٕتۍ۔ تہٕ انشاءاللہ أسۍ روزو اَتھ مُتعلِق حساس۔ کیٛازِ اَکھ اِنسان ہیٚکہِ تیٚلے بٔچِتھ یِمو چیٖزو نِش، ییٚلہِ سُہ گۄڈٕ زانکٲری حٲصِل کرِ کہِ یہِ چھُ خطرٕ۔ تہٕ انشاءاللہ تعالیٰ تۄہہِ چھُو PDF واریاہَن مِلیومُت، چھُنہ؟ چھُنہ مِلیومُت؟ اوس سُہ PDF گوٚمُت شِیر؟ اگر آسہِ برونٛٹھ کَنہِ، تُہۍ ہیٚکِو سُہ تہِ تھٲوِتھ نظر تَتھ پٮ۪ٹھ تہِ۔ گۄڈٕنیُک چیٖز چھُ اَتھ منٛز، یعنی اَسہِ چھُ اَتھ منٛز وٕچھُن، یعنی یِم ڈرگ ایڈکشنَس مُتعلِق چھُ اَسہِ پَرُن، یعنی یُس أمِس اَمہِ ڈرگسن ہُنٛد عادت گژھان چھُ اور یہِ چھُ اَتھ منٛز پَتہٕ پھسان، یہِ چھُنہٕ اَمہِ منٛز پَتہٕ ہٮ۪کان نیٖرِتھ، أمِس چھُنہٕ پَتہٕ پنٛنِس نفسَس پٮ۪ٹھ قابوٗ روزان، یہِ چھُ وَنان بہٕ ترٛاوٕ ہا، لیکِن یہِ چھُنہٕ ہٮ۪کان ترٛٲوِتھ، یہِ چھُ واریاہ مُشکِل أمِس گژھان ترٛاوُن۔ اَتھ منٛز وٕچھو أسۍ گۄڈٕنٮ۪تھ، یعنی یہِ کیٛازِ، یہِ ٹاپِک کیٛازِ تھوٚو اَسہِ، سانہِ کٔشیٖرِ منٛز کیٛاہ حالات چھِ وٕنکیٚس ڈرگسو اعتبار، ٹھیٖک چھا؟ یہِ وٕچھو أسۍ گۄڈٕنیُک چیٖز۔ اور دوٚیِم چیٖز وٕچھو أسۍ اَتھ منٛز، سُہ وٕچھو أسۍ کہِ یہِ کیٛاہ گوٚو، ڈرگ ایڈکشن کیٛاہ گوٚو مُختصراً۔ یعنی بہٕ وَنہٕ نہٕ تۄہہِ زیادٕ سخ چیٖز، یعنی سُہ چھُ پَتہٕ اَمِکۍ ایکسپٲرٹس چھِنہ آسان، ڈاکٹٲرس اور باقٕے، تِم کَران چھِ پَتہٕ تفصیٖل سان ذِکِر۔ أسۍ کَرو مُختصراً ذِکِر یہِ کیٛاہ چھُ۔ تُہۍ تھٲیزیو دھیان یوکُن، تُہۍ چھِو نہٕ کوٚرمُت وٕچھُن کینٛہہ۔ کیٛاہ کیٛاہ ووٚن اَسہِ؟ اَسہِ ووٚن کہِ أسۍ وٕچھو گۄڈٕ اِنٹرٛوڈکشن، کٔشیٖرِ منٛز کیٛاہ چھُ ڈرگسن ہُنٛد سِنیریو، ڈرگ ایڈکشنُک۔ اور دوٚیِم وٕچھو أسۍ کہِ ڈرگ ایڈکشن کَتھ وَنان چھِ۔ اور ترٛیٚیِم کہِ اَمیُک، یَتھ أسۍ وَنان چھِ کیٛاہ، میکینزم آف ایکشن، یعنی مطلب ڈرگس کِتھ پٲٹھۍ چھِ أکِس اِنسانَس پٮ۪ٹھ یہِ حظ یہِ ایکٹ کران، یہِ کیٛاہ گژھان، اَکھ اِنسان اگر ڈرگس چھُ استعمال کران، یہِ کیٛازِ پَتہٕ أمِس کیٛازِ عادت اَمیُک گژھان، یہِ کیٛازِ چھُنہٕ ہٮ۪کان یہِ ترٛٲوِتھ؟ وجہ کیٛاہ چھُ؟ مختصراً کرو سُہ تہِ ذِکِر۔ ٹھیٖک چھا؟ گوٚو ترٛیٚیِم چیٖز۔ اور یِتھَے پٲٹھۍ وٕچھو أسۍ پوٚتُس اَمہِ پَتہٕ اَمِکۍ، یعنی کازٕز کیٛاہ چھِ، یعنی کُس چیٖز چھُ أمِس یِمَن ڈرٛگسَن کُن نِوان، وجوٗہات کَم کَم چھِ أمِس گژھان۔ اور تَمہِ پَتہٕ وٕچھو أسۍ، یُتھُے یہِ ڈرٛگسَن منٛز پٮ۪وان چھُ، اَمِکۍ کانسِکوینسٕز کیٛاہ چھِ، یعنی مطلب اَمِکۍ نتائج، بُرٕ نتیٖجہٕ کیٛاہ کیٛاہ چھِ اَمِکۍ نیران أمِس اِنڈِوِجوَلَس پٮ۪ٹھ، فردَس پٮ۪ٹھ اور سانہِ سوسایٹی پٮ۪ٹھ، أمۍ سٕنٛدِس گَرَس پٮ۪ٹھ کیٛاہ کیٛاہ نتائج چھِ، بُرٕ نتیٖجہٕ چھِ پٮ۪وان، چھُنہ؟ گوٚو اس لیے، اور پَتہٕ وٕچھو أسۍ تَمہِ پَتہٕ اَسہِ کَم کَم سٹریٹجیٖز پَزَن استعمال کَرنہِ، اَتھ منٛز کَم کَم طریٖقہ کار کَرو أسۍ اختیار تاکہِ أسۍ بَچو اَمہِ نِش، تاکہِ أسۍ بَچو۔ گوٚو اس لیے یِم چیٖز چھِ اَسہِ وٕچھِنۍ اِنشاء اللہ تعالیٰ۔ ٹھیٖک چھا؟ عصر اذان کٔژِ بجہِ چھِ؟ 4:10، ٹھیٖک چھُ۔ گوٚو گۄڈٕنیُک سیشن روزِ اَسہِ کوٚتَن تام؟ 4:10 تام اِنشاء اللہ۔ چھا ٹھیٖک؟ آ، ہُشار چھُ روزُن، تُہۍ چھِو کلاسَس منٛز آمٕتۍ، چھُنہ آمٕتۍ؟ یِمو کھیوٚوا کینٛہہ؟ ترٛیشا ویشا چیٚیہِ کانٛہہ؟ بیٚیہِ کیٛاہ کھیوٚو؟ چاے تہِ چیٚیہِ کانٛہہ؟ ٹھیٖک چھُ۔ گوٚو أسۍ چھِ آمٕتۍ ہیٚچھنہٕ خٲطرٕ، چھِنہ آمٕتۍ؟ اِنشاء اللہ تعالیٰ۔ یعنی یِم چھِ ٲٹھ پیج، توتہِ گژھن زٕ ترٛےٚ پیج گژھن یاد روزٕنۍ، گژھن نہ؟ اور پَتہٕ گژھو أسۍ، یعنی حساس ییٚلہِ أسۍ گژھو، پنٛنِس گَرَس تھاوو خیال، پنٛنٮ۪ن بیٚنٮ۪ن بایَن تھاوو خیال، آو سَمٕجھ؟ گوٚو پنٛنہِ سوسایٹی تھاوو خیال، ییٚلہِ أسۍ یِم چیٖز زانو۔ گوٚو گۄڈٕنیُک چیٖز چھُ اَسہِ، یعنی اِنٹرٛوڈَکشَن، یعنی مطلب سانہِ سوسایٹی منٛز کیٛاہ چھُ وٕنکیٚس سِنیریو یِمَن ڈرٛگسَن ہُنٛد۔ اَتٮ۪ن چھُ لیکھِتھ کہِ یعنی مُختٔلِف اعداد و شُمار چھِ اَتھ مُتعلِق، یعنی کوٗتاہ ڈرٛگ ایڈِکشَنَس منٛز چھِ أسۍ پھسیمٕتۍ۔ ٹھیٖک چھا؟ تَتھ منٛز چھُ مِثال کے طور پر حکوٗمت طرفہٕ یِم اعداد و شُمار چھِ یِوان، تَتھ منٛز چھُ لگ بگ وَنان 10 لَچھ لوٗکھ ہسا چھِ ییٚتہِ کم سے کم کَتھ منٛز؟ ڈرٛگسَن منٛز۔ سُہ چھُ ییٚتہِ چہِ آبٲدی ہُنٛد لگ بگ 8%۔ کۭتیاہ پٔرسَنٛٹ؟ 8%۔ اور یِتھَے پٲٹھۍ وَنان، the Standing Committee on Social Justice and Empowerment، تِمو چھُ 2023 منٛز ووٚنمُت، 13.5 لَچھ ہسا چھِ ییٚتہِ یَتھ ریٖجنَس منٛز کیٛاہ؟ ڈرٛگسَن منٛز مُلوث گٔمٕتۍ، 13.5 لَچھ آبٲدی۔ اور یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان، اِمہانس چھُنہ، Institute of Mental Health and Neurosciences چھُنہ، تَتھ چھِ کٲشِرۍ وَنان پاگل خان، چھِنہ وَنان؟ سُہ چھُنہ انسٹیٹیوٹ آف مینٹل ہیلتھ۔ ییٚلہِ اَتھ وَنو کہِ یہِ چھُ پاگل خان، اگر کٲنٛسہِ بِچارَس ڈِپریشن آسان، سُہ چھُنہٕ بہران تور گژھنَس کینٛہہ، مےٚ وَنان لُکھ کہِ یہِ چھُ نعوذ باللہ من ذالک یِتھ پٲٹھۍ۔ سُہ ما چھُ مسلہٕ؟ ڈِپریشن چھُ، یہِ چھُ کٲنٛسہِ تہِ گژھان، یِتھ پٲٹھۍ ژاس زُکام چھِ کران، یِتھَے پٲٹھۍ کٲنٛسہِ گژھان ڈِپریشن تہِ۔ تَتھ چھِ نَتہٕ وَنان کیٛاہ؟ Institute of Mental Health and Neuroscience۔ ٹھیٖک چھا؟ تِمو چھُ ووٚنمُت، تِمو ووٚنُکھ ہے، 2016 پٮ۪ٹھٕ برونٛٹھ برونٛٹھ کُن ہسا گوٚو کوٗتاہ؟ 2600% اِنکریٖز ڈرٛگ ایڈِکٹَن منٛز۔ کیٛاہ؟ سُہ کیٛاہ گوٚو؟ 2600% مطلب کیٛاہ گوٚو؟ یعنی 26 گۄنہٕ۔ یعنی اگر 2016 منٛز 100 نفر ٲسۍ، آز کۭتیٛاہ چھِ تیٚلہِ یِوان؟ 2600۔ یعنی یہِ، اگر 100 نفر ٲسۍ، تیٚلہِ کۭتیٛاہ چھِ یِوان؟ سیوٚدُے کَتھا، 2600، یعنی 2600۔ سُے گوٚو 20، سُے گوٚو نا؟ گوٚو نا تی؟ یعنی 100 پٮ۪ٹھ کوٗتاہ گٔے؟ 2600۔ چھُنہ، یہِ چھا کم؟ اگر لَچھ اوس، تیٚلہِ کوٗتاہ چھُ؟ 260,000، چھُنہ یِتھَے پٲٹھۍ؟ گوٚو غرض چھُ، یِم چھِ وَنان، ییٖژاہ تعداد ہسا چھُ۔ کوٗتاہ؟ 2600% ہسا چھُ اضافہٕ گوٚمُت۔ گوٚو اس لیے مُختٔلِف، مثال کے طور پر، الگ الگ اعداد و شُمار چھِ۔ أڑۍ چھِ وَنان 10 لَچھ ہسا چھُ، پٔتمہِ ووٚن تۄہہِ۔ أڑۍ چھِ وَنان 13.5 لَچھ ہسا چھِ۔ یِتھَے پٲٹھۍ بیٚیہِ تہِ یُس پانہٕ ریسٔرٕچ چھُ آمُت کرنہٕ، پرٛون اگر أسۍ ڈیٹا وٕچھو، 1993 منٛز چھِ ٲسمٕتۍ 2 لَچھ، مطلب تَمہِ ساتہٕ ٲسۍ ہُم چرس اور باقٕے باقٕے استعمال کران۔ ہاں ٹھیٖک، تَمہِ ساتہٕ چھِ ٲسمٕتۍ 2 لَچھ تَتھ دورَس منٛز۔ لیکن آز چھِ وۄنۍ تِم خطرناک ڈرٛگٕز استعمال کران، ہُتہِ چھُ وُلٹہٕ، لیکن آز چھُ تَمہِ کھۄتہٕ زہر، سُہ تہِ چھُ زہر اور پَتہٕ آز کیٛاہ چھُ تَمہِ کھۄتہٕ وُلٹہٕ زہر استعمال گژھان۔ اور بیٛاکھ چیٖز، آوا سمجھ، یعنی کۭتیٛاہ چھِ؟ 10 لَچھ ما چھِ، مۄکلٲے کَتھ۔ 13 لَچھ ما چھِ، یعنی کوٗتاہ پٔرسَنٛٹ وَنیو أسۍ؟ 8%۔ کۭتیٛاہ پٔرسَنٛٹ؟ یعنی 100 نفر اگر کُنہِ جایہِ چھِ بِہِتھ، مثال کے طور پر، یِمو منٛز کیٛاہ؟ ٲٹھ نفر ہٮ۪کَن ٲسِتھ۔ ضروٗری چھُنہٕ کہِ أسۍ وَنو یَتھ محلَس منٛز ہسا چھِ ییٖتیٛاہ، یِم چھِ آسان کُنہِ جایہِ پَتہٕ زیادٕ پَہَن کَنسَنٹرٛیشنَس منٛز، چھِنہ آسان تعدادَس منٛز زیادٕ۔ اور بیٛاکھ چیٖز چھُ وٕچھُن کہِ یُتھُے أسۍ وٕچھان چھِنہ ایج گرُپ، ایج گرُپ مطلب کَمہِ ایجہِ ہِنٛدۍ چھِ زیادٕ یِمَن ڈرٛگسَن منٛز گژھان، وَنان 90% چھِ یِمو منٛزٕ 17 پٮ۪ٹھٕ 35 ؤری وٲنٛسہِ منٛز۔ 90% کیٛاہ چھُ؟ 17 پٮ۪ٹھٕ، آ، یعنی اگر کٲنٛسہِ کھٮ۪ن وٮ۪ن کھیوٚن آسہِ، بۄچھِ آسہِ لٔجمٕژ کٲنٛسہِ، چاے آسہِ، تِمَن نیٚبرٕ کَنہِ چھُ اِنتظام۔ ہاں، اگر بۄچھِ لَگہِ، پَرواے چھُنہٕ کینٛہہ، تُہۍ ہیٚکِو نیٖرِتھ، پَرواے چھُنہٕ۔ کیٛاہ ووٚن اَسہِ؟ یعنی اَکھ ووٚن اَسہِ تعداد کوٗتاہ چھُ یِہُنٛد، دوٚیِم کیٛاہ ووٚن اَسہِ؟ یعنی یعنی سانہِ سوسایٹی ہُنٛد کُس طبقہٕ چھُ زیادٕ اتھ منٛز؟ 17 پٮ۪ٹھٕ 35 ؤری وٲنٛسہِ تام چھِ ییٖتیٛاہ تہِ ڈرگ ایڈِکٹس چھِ، لگ بگ چھِ 90% تِمو منٛز یِمے۔ یعنی اگر 100 ڈرگ ایڈِکٹ آسن، 90 چھِ کم؟ 17 پٮ۪ٹھٕ 35 ؤری وٲنٛسہِ منٛز۔ ٹھیٖک چھا؟ اور 60% چھِ یِم 30 ؤری برونٛٹھ برونٛٹھ وٲنٛسہِ منٛز ڈرگ ایڈِکٹ بنان چھِ۔ اور اکثر چھِ وٲنٛس 20 پٮ۪ٹھٕ 30 ؤری تام چھُ یہِ امیُک ایڈِکٹ بنان۔ أتھۍ منٛز چھُ أمِس پھسان یہِ اتھ منٛز، یِمن ڈرگسن منٛز۔ وۄنۍ أسۍ کیٛاہ ہٮ۪کو تیٚلہِ ؤنِتھ؟ أسۍ ہٮ۪کو ؤنِتھ بیٚین الفاظن منٛز تہِ کہِ the crisis is destroying the most productive years of the population's life. ساروی کھۄتہٕ پروڈکٹِو ؤری کم چھِ آسان، یتھ منٛز یہِ زیادٕ زیادٕ ہیٚکہِ ہا ایچیٖو کٔرِتھ؟ تِم چھِنہ یِمے ؤری، 20 پٮ۪ٹھٕ 40 تام چھِنہ؟ گوٚو یِہوٚے، أتھۍ چھُ حملہٕ یہِ کران۔ أتھۍ منٛز چھِ زیادٕ تعداد کمن ہُنٛد، یِم اتھ منٛز گژھان چھِ۔ گوٚو نوجوان چھُ آسان اَکہِ سوسایٹی ہُنٛد کیٛاہ؟ لایف بلڈ آسان، چھُنہ آسان؟ أتھۍ پٮ۪ٹھ چھِ سوسایٹی پکان، مضبوٗط آسان۔ ییٚلہِ یہِ ڈرگ ایڈِکشنس منٛز کم چھِ پھسان؟ نوجوانٕے۔ سوسایٹی چھِ گژھان کیٛاہ؟ کمزور دۄہ کھۄتہٕ۔ یِم ہٮ۪کن نہٕ برونٛٹھ ترقی ہیٚکہِ نہٕ یہِ کٔرِتھ کِہیٖنۍ تہِ۔ اور یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ مسلہٕ اتھ منٛز، سُہ گوٚو کہِ United Nations Drug Control Programme یُس چھُ، تِم چھِ ونان کہِ مستوٗرات ہسا چھِ ڈرگ ایڈِکٹن ہُنٛد 31% بناوان۔ یعنی ییٖتیٛاہ ڈرگ ایڈِکٹ چھِ، 31% کۭتیٛاہ چھِ؟ تِمو منٛز مستوٗرات۔ یعنی مطلب اگر 100 ڈرگ ایڈِکٹ آسن، 31 کم آسن؟ مستوٗرات۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے کوٗتاہ چھُ، یعنی أمۍ چھِ أسۍ ؤلۍمٕتۍ اور سٲنۍ پروڈکٹِو حصہٕ سانہِ سوسایٹی ہُنٛد آسان چھُ، سُہ چھُ أمۍ کوٚرمُت پانس منٛز، یعنی ووٚلمُت۔ اور بیٚیہِ کم؟ مستوٗرات تہِ، بچی یِم آسان چھِ، تِم تہِ چھِ اتھ ڈرگ ایڈِکشنس منٛز گٔمٕتۍ۔ اور أسۍ چھِ وٕچھان کہِ یِہوٚے Institute of Mental Health and Neurosciences، یِم چھِ وَنان کہِ یعنی آز ہسا چھِ وۄنۍ کیٛاہ یِمَے تِم خطرناک ڈرگز، بہٕ ہٮ۪مہٕ نہٕ ییٚتٮ۪ن ناو کِہیٖنۍ، کیٛازِ کُنہِ ساتہٕ چھُ یِہوٚے پَتہٕ سٔرٕچ کَران اور باقٕے، یِم پَتہٕ کیٛاہ رَگو ذٔریعہٕ یِم پانَس بَران چھِ، سِرینجو ذٔریعہٕ بَران چھِ پوٚتُس یِم ڈرگز، تِم ہسا چھِ واریاہ زیادٕ وۄنۍ استعمال گژھان، یوٗتاہ أسۍ، یعنی یَتھ دورَس منٛز، یَتھ منٛز آز چھِ أسۍ، آز چھِ واریاہ زیادٕ تِمَے ڈرگز کَران استعمال، یِم کَمہِ ذٔریعہٕ؟ سِرینجَن خٲطرٕ یِم استعمال کَران چھِ۔ سِرینجو ذٔریعہٕ، یُس رَگَن ذٔریعہٕ یِم، رَگَن منٛز یِم اِنجَکٹ کَران چھِ، اور اَمہِ سۭتۍ چھِ ہیپیٹایٹس سی، لِور ڈِزیٖزٕز تہِ اَمہِ سۭتۍ پوٚتُس گژھان۔ پَتہٕ وٕچھو أسۍ برونٛٹھ کُن اَمہِ سۭتۍ کَم کَم بُرٕ نتائج چھِ، سُہ وٕچھو برونٛٹھ کُن۔ گوٚو ہیپیٹایٹس سی کیسز یِم چھِ 72% منٛز چھِ لگ بگ آسان، یِم تہِ کیسز تِمَن نِش آیہِ، 72% ٲسۍ تِمَن منٛز کیٛاہ؟ یِمَن یِہوٚے کرٛہَن مازَس تہِ پَتہٕ بٮ۪مٲرۍ ٲس لٔجمٕژ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ اَسہِ تران فِکرِ۔ گوٚو یہِ چھُنہٕ کانٛہہ وَنہِ، تۄہہِ کیٛازِ تھوٚوُ ڈرگ ایڈِکشن ٹاپِک، چھُنہ؟ تۄہہِ کیٛازِ تھوٚوُ یہِ ٹاپِک؟ یہِ چھُ اہم ٹاپِک، کیٛازِ یہِ چھُ کیٛاہ؟ بٔرنِنٛگ اِشوٗ وٕنکیٚس۔ یہِ چھُ اکھ سُہ زہر یُس سانہِ سوسایٹی وارٕ وارٕ مٲرِتھ چھُ ژھٕنان۔ تۄہہِ سمجھ یِوان کیٛازِ؟ یِم بُزرگ چھِ آسان، تِم چھِ پتہٕ ییٚمہِ دُنیا وارٕ وارٕ رحلت کران۔ اللہ تعالیٰ کٔرِنۍ سانٮ۪ن بُزرگن تہِ حفاظت۔ نوجوانٕے بناون نہ پتہٕ سوسایٹی، یِمے بناون فیملیز۔ ییٚلہِ یِم ڈرگ ایڈِکٹ آسان تہٕ یِم کیٛاہ کرن پتہٕ برونٛٹھ کُن تربیت پننٮ۪ن بچن؟ تَمہِ موٗجوٗب چھُ اَتھ منٛز، اَتھ پٮ۪ٹھ کَتھ کَرٕنۍ۔ پَنٕنۍ بَچہِ، سٲنۍ بَچہِ تہِ گژھن ایویر گژھٕنۍ، اَتھ مُتعلِق زانکٲری گژھٮ۪کھ حٲصِل گژھٕنۍ کہِ یہِ کوٗتاہ خطرناک وبا چھُ۔ یہِ چھُنہٕ لُطُف کینٛہہ، بلکہِ اَمہِ سۭتۍ چھُ واریاہ زیادٕ نۄقصان أکِس اِنسانَس گژھان۔ تۄہہِ سَمجھ یِوان؟ ٹھیٖک چھا؟ آوا سَمجھ یوٚتَن تام؟ وۄنۍ چھا یہِ اَہَم ٹاپِک کِنہٕ کِہیٖنۍ؟ یہِ چھُسو بہٕ تۄہہِ وَنان پیٚٹھۍ پیٚٹھۍ۔ یہِ چھُ خُلاصہٕ تِمَن مُختٔلِف، تُہۍ ہیٚکِو تِم ڈاوُن لوڈ تہِ کٔرِتھ گوٗگلہٕ پٮ۪ٹھ ریسٔرٕچ پیپر، یُس ییٚتہِ کیو تہِ کوٚرمُت چھُ ریسٔرٕچ، اور یا یِتھَے پٲٹھۍ یُس گورمٮ۪نٛٹ سطحَس پٮ۪ٹھ تہِ ریسٔرٕچ گژھان چھُ اَتھ مُتعلِق۔ لیکِن اَتھ منٛز چھُ یۄس یہِ سجیشن کہِ چھُ اَسہِ کٮ۪ن ڈیٹَس منٛز، کینٛہہ چھِ وَنان 13 لَچھ، کینٛہہ چھِ وَنان 10 لَچھ، اَتھ منٛز چھِ فٔردَر یعنی ریسٔرٕچ کَرنٕچ ضوٚرَتھ، سٔروے کَرنٕچ ضوٚرَتھ کہِ اَکھ اَصلی تعداد کوٗتاہ چھُ۔ لیکِن چھُ، ییٚلہِ ووٚنُکھ 13 لَچھ، ییٚلہِ ووٚنُکھ 10 لَچھ، أتھۍ آس پاس آسہِ۔ یہِ چھُنہٕ، مگر اگر لَچھی تہِ آسہِ، سُہ تہِ چھُنہٕ کَم۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ توٚر اَسہِ گۄڈٕنیُک چیٖز فِکرِ کہِ اَتھ ڈرگ ایڈِکشنُک کیٛاہ حالت چھِ وٕنکیٚس سانہِ سوسایٹی منٛز۔ ٹھیٖک چھا؟ اور دوٚیِم چیٖز چھُ اَتھ مُتعلِق، سُہ گوٚو کہِ یہِ کیٛاہ گوٚو؟ ڈرگ ایڈِکشن کیٛاہ گوٚو؟ اَسہِ توٚر نا فِکرِ، کٲشِر پٲٹھۍ توٚر نا اَسہِ فِکرِ۔ ڈرگ ایڈِکشن کَتھ وَنو أسۍ؟ اگر أسۍ کانٛہہ وَنہِ کٲشِر پٲٹھۍ، أسۍ وَنو کہِ یِم کینٛہہ سپیسفِک چیٖز آسان چھِ، چرس چھُ اور شراب چھُ اور باقٕے باقٕے یِم افیوٗن چھُ اور باقٕے، یِمنٕے پٮ۪ٹھ اکھ اِنسان کیٛاہ ڈِپٮ۪نڈنٹ گژھُن تیوٗتاہ، یہِ چھُ پَتہٕ کیٛاہ کران؟ کمپلسِولی چھُ یہِ یوٗز کران۔ أمِس چھُنہٕ پننِس پانَس پٮ۪ٹھ قابوٗ روزان، أمِس چھُنہٕ پننِس پانَس پٮ۪ٹھ قابوٗ روزان کِہیٖنۍ تہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے اَتھ چھِ أسۍ وَنان کیٛاہ؟ اَتھ کیٛاہ وَنان چھِ أسۍ؟ ایڈِکشن۔ انگریزی پٲٹھۍ چھُ ییٚتٮ۪ن لیکھِتھ، ہاں، بہٕ وَنہٕ تۄہہِ، أسۍ پَرو نہٕ یہِ سٲرٕے ڈیفِنیشن کینٛہہ، ہاں۔ وَنان چھِ addiction is a state of، یِہوٚے چھُنہ لیکھِتھ تۄہہِ؟ وَنان چھُ addiction is a state of psychological and or physical dependence on the use of drugs or other substances. Addiction ہسا گٔے، یہِ چھِ اکھ سایکولوجیکل سٹیٹ، دٮ۪مٲغی اکھ حالت، یا فزیکلی چھُ اکھ اِنسان ڈِپٮ۪نڈنٹ بنان کینٛہن ڈرگسن پٮ۪ٹھ یا سبسٹنسن پٮ۪ٹھ۔ یہِ چھُ ڈِپٮ۪نڈنٹ بنان، یہِ چھُنہٕ اَمہِ بغٲر چھُنہٕ پتہٕ أمِس چلان کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ چاہے پوٚتُس الکوحل ٲسۍتن اتھ منٛز یا باقٕے شراب ٲسۍتن یا باقٕے ڈرگس ٲسۍتن اتھ منٛز۔ اور یِتھے پٲٹھۍ کُنہِ ساتہٕ چھُ، اکھ گوٚو نا یہِ ایڈکشن، بیٛاکھ گوٚو کُنہِ ساتہٕ چھُ أمِس کُنہِ عادتٕچ ایڈکشن لگان، لت لگان۔ مثال گیمنگ ایڈکشن چھِ نا، گیم حض، گیمہٕ گِنٛدنہِ، پب جی اور باقٕے، سۄ تہِ چھِ گٔنٛزراوان کتھ منٛز؟ یِمنٕے ایڈکشنن منٛز۔ سۄ تہِ چھِنہ از آن لاین گیمنگ ہٕنٛز، گیمبلنگ ایڈکشن، أمِس چھُنہٕ زار گِنٛدنہٕ بغٲر آے یِوان کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ وٕچھ، یہِ ایڈکشن چھِ، یہِ چھُ مختصر اَتٮ۪ن لیکھِتھ۔ اَتھ چھُ پٮ۪ٹھ کَنۍ لیکھِتھ، یہِ چھِ امریکن سائیکولوجیکل ایسوسی ایشن، یِہٕنٛز ویب سایٹ چھِ، تَتھ پٮ۪ٹھ چھِ یِہوٚے ڈیفینیشن دِتھ۔ اچھا، دوٚیِم کیٛاہ چھُ لیکھِتھ بۄنہٕ کَنۍ؟ وَنان، substance abuse is a pattern of compulsive substance use marked by recurrent significant social, occupational, legal or interpersonal adverse consequences. وَنان سبسٹنس ابیوز، یعنی ڈرگ ایڈکشنس چھُ بیٛاکھ ناو، اَتھ چھِ وَنان از وۄنۍ سبسٹنس ابیوز۔ وَنان یہِ ہسا چھِ سۄ اکھ پیٹرن یَتھ منٛز اکھ اِنسان کمپلسِو سبسٹنس استعمال کران چھُ۔ کمپلسِو ووٚن مےٚ، یعنی أمِس چھُنہٕ پننِس پانَس پٮ۪ٹھ قابوٗ روزان کِہیٖنۍ تہِ، یہِ چھُ کران، یہِ چھُ گۄڈٕ کران، یہِ کرِ فٲصلہٕ، نہ وۄنۍ نسا یہِ گوٚو لاسٹ، مگر پیوٗنٛت کھنٛڈ چھُ گژھان، یہِ چھُ بیٚیہِ کران تی۔ یِتھ پٲٹھۍ أسۍ انٹرنیٹس منٛز پھسیمٕتۍ چھِ، سوشل میڈیاہس منٛز پھسیمٕتۍ چھِ، اکھ اِنسان کیٛاہ چھُ کران؟ یہِ چھُ کران فٲصلہٕ، وۄنۍ وٕچھِ نہٕ بہٕ، پیوٗنٛت کھنٛڈ چھُ گژھان، یہِ چھُ اچانک کھُلاوان چندٕ منٛز، کڑان موبایل، لاگان وٕچھُن کمپلسِولی۔ أمِس چھِ ہنٛگہٕ تہٕ منٛگہٕ وایبریشن گژھان زنٛگہِ، یہِ چھُ موبایل کڑان اور لاگان وٕچھُن۔ ہُتہِ چھُ آسان أمۍ وعدٕ کوٚرمُت، وۄنۍ کرٕ نہٕ بہٕ۔ یا یِتھَے پٲٹھۍ کانٛہہ نوجوان چھُ خود لذتی ہُنٛد شِکار آسان گوٚمُت۔ یعنی یُس شہوت أمِس چھِ آسان، یہِ چھُ کیٛاہ، پانَے سۄ پوٗرٕ کرنٕچ کوٗشِش کران پننِس بٲژَس سۭتۍ نہٕ کینٛہہ، أمِس چھُنہٕ نکاح آسان کٔرِتھ آسان، یہِ چھُ اَتھ منٛز، یہِ چھُ کران فٲصلہٕ، وۄنۍ کرٕ نہٕ بہٕ، بہٕ چھُس وۄنۍ توبہٕ کران۔ دۄہ گوٚو، زٕ دۄہ گوٚو، یہِ چھُ بیٚیہِ أتھۍ منٛز گژھان۔ چھُنہ گژھان؟ یہِ کیٛاہ چھُ؟ یہِ چھُ ایڈکشن۔ گوٚو، یہِ چھُ کمپلسِو بِہیویَر أمِس بنان، أمِس چھُنہٕ اَتھ پٮ۪ٹھ چلان، یِتھ پٲٹھۍ کٲنٛسہِ وسوسہٕ گژھان چھِ۔ وسوسہٕ چھِنہ پتہ؟ یہِ چھُ باتھ روٗم اژان، یہِ کیٛاہ چھُ وَنان؟ یہِ چھُ وَنان، کوٚرا مےٚ کِنہٕ کِہیٖنۍ؟ یہِ چھُ آسان کران، أمِس چھُ گٲنٛٹہٕ لگان کیٛاہ؟ خبر مےٚ پٕٹھرٲویا اَتھٕ کِنہٕ کِہیٖنۍ؟ بیٚیہِ واپس رِپیٖٹ کران، خبر نیت گٔیا مےٚ کِنہٕ کِہیٖنۍ؟ أمِس کیٛاہ چھُ یہِ گژھان؟ أمِس چھُ یہِ کم، یعنی أمِس چھُنہٕ چلٲنی پننِس دٮ۪ماغس پٮ۪ٹھ۔ چھا؟ گوٚو یِتھَے پٲٹھۍ چھُ یہِ ڈرگ ابیوز تہِ کیٛاہ چھُ آسان؟ یہِ چھُ کمپلسِو سبسٹنس یوٗز، یعنی أمِس چھُنہٕ اَتھ پٮ۪ٹھ پتہٕ روزان کنٹرول۔ تیٚلہِ وَنہِ کانٛہہ نفر، اَتھ پٮ۪ٹھ ما چھُ کنٹرول روزان کِہیٖنۍ، کانٛہہ نفر وَنہِ تیٚلہِ کیٛاہ خطا کھوٚت أمِس بِچارَس؟ أمِس چھُنہٕ چلان پننِس پانَس پٮ۪ٹھ، لیکن سُہ چھُ اَسہِ اَمہِ پتہٕ وٕچھُن، أمِس کیٛاہ خطا کھوٚت۔ سٹارٹ چھُنہ مگر یِہوٚے کران۔ اگر نہٕ أمۍ استعمالٕے کریو، تیٚلہِ پھسہِ ہا نہٕ یہِ اَتھ منٛز، خطا چھُ أمِس یہِ۔ تَوَے چھُ وَنان، یعنی یُتھُے اَتھ منٛز یہِ پھسہِ نا، اَمہِ پتہٕ چھُ اَمہِ منٛز أمِس مُشکِل گژھان نیرُن۔ تَوَے چھُ بہتر کیٛاہ؟ یہِ وَسہِ نہٕ اَتھ منٛز۔ ما وَسہِ۔ عقل چھَنہ یِہوٚے وَنان، عقل چھِ أکِس اِنسانَس وَنان، ژٕ مہٕ وَس اَتھ منٛز کِہیٖنۍ۔ اچھا۔ وٕچھتو تُہۍ، اَتٮ۪ن چھُ بۄنہٕ کَنہِ اَکھ ٹیبٕل تۄہہِ دِتھ، چھُنہ؟ رنٛگ برنٛگی ٹیبٕل۔ اَتھ منٛز چھِ اَکھ کِتاب چھِ، تَتھ چھِ وَنان DSM-5۔ کیٛاہ چھِ وَنان؟ اَتھ چھُ لیکھِتھ اَتٮ۪ن، Diagnostic and Statistical Manual of Mental Disorders۔ یہِ چھِ اَکھ بٔڑ حض اَکھ کِتاب اَکھ، تَتھ منٛز چھُ لیکھِتھ یِہوٚے، مٮ۪نٹَل ڈِس آرڈٲرٕس یِم تہِ آسان چھِ، تَتھ مُتعلِق پوٗرٕ لیکھِتھ۔ آو سمجھ؟ یعنی یہِ چھُ امریکہس منٛز، یعنی یہِ چھُ یِوان ماننہٕ اتھ فیٖلڈس منٛز اکھ بُک۔ یِمو چھِ دِتمٕتۍ، DSM-5 چھےٚ نا یہِ کِتاب، یِمو چھِ دِتمٕتۍ 11 چیٖز کٔرمٕتۍ ذِکِر۔ ووٚنمُت چھُکھ، أسۍ کٔمِس وَنو کہِ أمِس چھِ ڈرگ ایڈکشن گٔمٕتۍ، ییٚمِس منٛز ہسا یا تہِ یِم سٲری چیٖز لبنہٕ آسن یِوان، نتہٕ یِمو منٛز کینٛہہ چیٖز لبنہٕ آسن یِوان۔ ٹھیٖک چھا؟ گۄڈٕنیُکُے چیٖز چھُ، اَتھ منٛز چھُ پَتہٕ یِم یِمو 11 چیٖز چھِنہ ذِکِر کٔرمٕتۍ، تِم چھِ ژۄن قٕسمَن منٛز یِمو تقسیٖم کٔرمٕتۍ۔ اَتٮ۪ن چھِنہ بَنٲوِتھ تۄہہِ، ژور الگ الگ چھِنہ بَنٲوِتھ۔ گۄڈٕنیُک قٕسم چھُ یِمو ووٚنمُت اِمپیٲرڈ کنٹرول، أمِس چھُنہٕ قابوٗ روزان کِہیٖنۍ۔ یعنی مطلب یہِ کیٛاہ چھُ کران کٲم؟ یہِ چھُ کران پوٚتُس وارٕ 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 ڈرگ، گۄڈٕ چھُ یہِ کران کمٕے استعمال، پتہٕ چھُنہٕ أمِس کمٕے سۭتۍ چلان، پتہٕ چھُ یہِ دۄہ کھۄتہٕ دۄہ کیٛاہ کران؟ زیادٕ زیادٕ استعمال۔ أمِس چھُنہٕ پننِس پانَس پٮ۪ٹھ کنٹرول روزان کِہیٖنۍ۔ دوٚیِم، أمِس چھِ آسان یعنی ڈِزایَر ٹُو کَٹ ڈاوُن، یہِ چھُ آسان وَنان بہٕ کَرٕ ہا یہِ کَم۔ أمِس چھُ آسان زبردست ڈِزایَر، تمنا أنٛدرۍ کِنۍ بہٕ کَرٕ ہا یہِ ڈرٛگٕس نیُن کیٛاہ کَم، لیکن یہِ چھُنہٕ ہٮ۪کان کٔرِتھ۔ گوٚو دوٚیِم۔ ترٛیٚیِم، یہِ چھُ پوٚتُس یہِ ڈرٛگ ایڈِکٹ چھُنہ آسان، یہِ چھُ اکثر وقت أتھۍ یِمنٕے ڈرٛگسَن سۭتۍ پوٚتُس دِوان۔ ییٚلہِ یہِ یا تہٕ کَرِ یہِ ڈرٛگٕس استعمال، نَتہٕ چھُ آسان سونٛچان أتھۍ مُتعلِق، مےٚ کَر گژھِ یہِ بیٚیہِ حٲصِل۔ اور ژوٗرِم کرٛیوِنٛگ، یعنی أمِس چھُ آسان یُتھُے یہِ، اگر نہٕ أمِس ڈرٛگ مِلان کِہیٖنۍ، یہِ کیٛاہ چھُ؟ أمِس چھُ زبردست حالات خراب گژھان۔ سُہ وٕچھو أسۍ پَتہٕ برونٛٹھ کُن، وِڈرٛال سِمپٹمٕز ییٚلہِ أمِس گژھان چھِ۔ اگر نہٕ أمِس چرس پَتہٕ مِلہِ نہ وقتَس پٮ۪ٹھ کِہیٖنۍ، یہِ کیٛاہ چھُ کران؟ یہِ چھُ تمام، یعنی أمِس ہیٚکہِ پَتہٕ، یہِ ہیٚکہِ بٮ۪مار تہِ گٔژھِتھ یا کینٛہہ ہن پَتہٕ ڈرٛگ ایڈِکٹ یُس آسہِ، أمِس اگر نہٕ مِلیو یہِ ڈرٛگ کِہیٖنۍ، أمِس کیٛاہ ہیٚکہِ گٔژھِتھ؟ یعنی أمِس چھِ تھرٕ تھرٕ وۄتھان سٲرسٕے، أمِس چھِ لال وَسان ٲسو کِنۍ، یہِ چھُ اورٕ یورٕ بِہیویَرس، یہِ چھُنہٕ سیوٚد روزان کِہیٖنۍ۔ أمِس چھُنہٕ پننِس پانَس پٮ۪ٹھ قابوٗ روزان، یہِ چھُ وَنان مےٚ دِیِو زہر دِیِو مےٚ۔ اچھا، گوٚو یہِ کٔژِم؟ ژوٗرِم۔ اور پٲنٛژِم، پتہٕ چھِ بیٚیہِ ترٛیٚیِم چھِنہ، یِم چھِ سوشل اِمپیئرمنٹ، سُہ گوٚو کہِ failure to fulfil rules. Society منٛز یۄس أمِس کٲم آسہِ نا، گرس منٛز چھُ یہِ خاندار، نیٚچوٗ چھُ یہِ، مول چھُ یہِ، بوے چھُ یہِ، بیٚنہِ چھِ یہِ، موج چھِ یہِ، یہِ چھُنہٕ پنٕنۍ رول نِباوان سوسایٹی منٛز۔ کیٛازِ؟ مۄکلیو نا، یہِ چھُنہٕ أمِس تباہ ژھٕنان کٔرِتھ۔ گوٚو بیٛاکھ۔ اور اَمہِ پتہٕ کیٛاہ چھِ أسۍ کران؟ سوشل پرابلمز گژھان۔ ییٚلہِ نہٕ یہِ رول نِباوِ کِہیٖنۍ، أمِس گژھِ پننٮ۪ن بٲژن سۭتۍ روزِ یہِ ٹھیٖک کِنہٕ یہِ گژھِ پتہٕ تباہ؟ یہِ گژھِ نا تبٲہی أمۍ سٕنٛز رِلیشن شِپ تہِ۔ گوٚو یہِ تہِ چھُ۔ اور سٔتِم چیٖز، ریڈیوسڈ ایکٹیویٹیز۔ پتہٕ چھُنہٕ یہِ زیادٕ کامہِ کار تہِ ہٮ۪کان کٔرِتھ، یہِ چھُ پتہٕ أکسٕے جایہِ بِہِتھ گژھان۔ کٔژ گٔے؟ ستھ۔ اور اَمہِ پتہٕ گٔے رِسکی یوٗز، یعنی ترٛیٚیِم چیٖز، سُہ گوٚو ہیزٲرڈس یوٗز۔ پتہٕ چھُ یہِ تیوٗتاہ کران استعمال، ییٚمہِ سۭتۍ یہِ پتہٕ مران تہِ چھُ کُنہِ ساتہٕ۔ اوور ڈوز ییٚلہِ گوٚو، یہِ کیٛاہ چھُ؟ مران۔ فیٹل چھُ یہِ أمِس خٲطرٕ پرٛوٗو گژھان۔ اور یِتھَے پٲٹھۍ فزیکل اینڈ سایکولوجیکل پرابلمز۔ پتہٕ چھِ أمِس باقٕے باقٕے، جسمٲنی صحت تہِ چھُنہٕ پتہٕ أمِس ٹھیٖک روزان اور دٮ۪مٲغی توازُن تہِ چھُس نہٕ پتہٕ ٹھیٖک روزان کِہیٖنۍ۔ اور دٔہِم، سُہ گوٚو ٹالرنس، یعنی دۄہ کھۄتہٕ دۄہ چھُ أمِس کیٛاہ پٮ۪وان پتہٕ؟ یوٗتاہ أمِس گۄڈٕنِکہِ ڈوز سۭتۍ لوٚگ نا، لطف آو أمِس زبردست، تیوٗتاہ چھُنہٕ پتہٕ أمِس یِوان، پتہٕ چھُ أمِس دۄہ کھۄتہٕ دۄہ کیٛاہ پٮ۪وان؟ زیادٕ زیادٕ استعمال کرُن۔ اور پتہٕ گوٚو کٔہِم، سُہ گوٚو کیٛاہ؟ وِدڈرال۔ اگر یہِ یژھِ ہا وۄنۍ ترٛاوُن، یہِ چھُنہٕ ہٮ۪کان ترٛٲوِتھ، یہِ چھُنہٕ ہٮ۪کان پننِس جسمس پٮ۪ٹھ، پننِس یتھ حظ دٮ۪ماغس پٮ۪ٹھ کنٹرول پتہٕ کٔرِتھ۔ یعنی یِم 11 چیٖز، تۄہہِ بوٗزِو نا یِم 11 چیٖز، اسہِ منٛز کُس چھُ پسند کران کہِ مےٚ منٛز گٔژھۍ یِم 11 چیٖز گژھٕنۍ؟ سُہ تُلِو اتھٕ تھوٚد۔ کُس کرِ پسند؟ یہِ چھِ سٲرٕے زندگی أمۍ سٕنٛز تباہ کران۔ سُہ وٕچھو أسۍ پتہٕ برونٛٹھ کُن تہِ أمِس کیٛاہ چھُ گژھان۔ گوٚو یِم دِتۍ تِمو 11 کرائٹیریا، ووٚنُکھ ییٚمِس منٛز یِم آسن لبنہٕ یِوان، یِمو منٛز کینٛہہ آسن لبنہٕ یِوان، تیوٗتاہ چھُ سُہ ڈرگ ایڈکشنس منٛز پھسیومُت۔ تۄہہِ سمجھ یِوان؟ اس لیے کیٛاہ اوس اَسہِ یہِ دوٚیِم چیٖز کہِ ڈرگ ایڈکشن کتھ ونو تہٕ سُہ۔ بہٕ ووٚن نا اَسہِ اوٚتام تام کیٛاہ، یہِ چھُنہٕ پتہٕ ہٮ۪کان ترٛٲوِتھ سہل سہلٕے۔ علاج چھُ اتھ، ٹھیٖک ہے، سُہ وٕچھو أسۍ پوٚتُس برونٛٹھ کُن، لیکن مُشکِل چھُ أمِس گژھان۔ یہِ نسا چھُنہٕ پننِس نفسس پٮ۪ٹھ قابوٗ ہٮ۪کان پتہٕ کٔرِتھ، تیٚلہِ کیٛاہ چھُ أمۍ سُنٛد رول؟ سُہ چھُ اَمہِ پتہٕ لیکھِتھ۔ رول چھُ أمۍ سُنٛد یہِ، گۄڈٕنیُکُے گوٚو the initial choice. یُس أمۍ ابتداہس منٛز چوٗز کوٚر نا، ییٚلہِ أمِس کٲنٛسہِ پِلنو، رَٹ سا، یہِ گوٚو ژےٚ فریَس منٛز، أمۍ کوٚر نا، أمۍ روٚٹ نا یہِ، أمۍ کوٚر یہِ چوٗز، أمۍ کٔر پنٕنۍ زندگی تباہ کرٕنۍ چوٗز۔ گوٚو یہِ چھُ أمِس۔ تۄہہِ سمجھ یِوان؟ گوٚو کُنہِ ساتہٕ چھُ أمِس کیٛاہ گژھان، نوجوان چھُنہ آسان کیوٗریَس، یہِ چھُ وَنان چھُ، بہٕ کرٕ ہا یہِ ٹیسٹ، یہِ کیٛاہ آسان چھُ۔ سٲری وَنان یہِ چھُ زہر، بہٕ تہِ وٕچھِ۔ اگر أمِس زہر دِتۍ، یہِ کیٛاہ وٕچھِ؟ تَتھ تہِ ٹیسٹ۔ نوجوانَس منٛز چھُنہ آسان، بُزرگَس چھُ آسان تجرُبہٕ پوٚتُس، چھُنہ آسان، یہِ چھُ وَنان، نا، یَتھ پیٚیہِ ضروٗر کیٛاہ وٕچھُن۔ نوجوان چھُ فوراً زہر تہِ اگر أمِس پِلناوَن فریَس منٛز، یہِ کیٛاہ وَنہِ؟ یہِ چھُنہ فری آسان۔ چھُنہ؟ گوٚو اس لیے غرض چھُ، یہِ چھُ۔ اور پتہٕ کیٛاہ چھُ؟ پتہٕ گوٚو دوٚیِم the وِشیَس سایکل۔ ییٚلہِ یہِ پوٚتُس کیٛاہ کران چھُ؟ چون اَکہِ لٹہِ، چون دوٚیمہِ لٹہِ، پتہٕ چھُ یہِ سایکل بنان، أمِس چھُ پتہٕ دۄہ کھۄتہٕ دۄہ کیٛاہ پٮ۪وان؟ زیادٕ زیادٕ ضروٗرت۔ اگر أمۍ اَکہِ لٹہِ أمِس گٔیے غلطی، اگر یہِ فوراً آیو نا باز، یہِ رٹہِ ہن أمِس جاے، گوٚو اَتھ منٛز تہِ کٔمِس پتہٕ خطا؟ أمِسٕے، اِنڈِوِجوَل سُنٛد رول چھُ اَتھ منٛز۔ اور ترٛیٚیِم چیٖز، سُہ گوٚو کیٛاہ؟ Coping mechanism. مطلب، اِنسان چھُنہ آسان، اِنسانَن چھِ مُختٔلِف کیپیبلٹیٖز آسان۔ یعنی أمِس کوٗتاہ، یہِ کوٗتاہ برداشت ہیٚکہِ کٔرِتھ، دٮ۪ماغی توازُن کوٗتاہ چھُ أمِس خراب گژھان، چھُنہ؟ اِنسانَن چھِ مُختٔلِف یِم آسان، تَتھ منٛز کوپ کرنٕکۍ طریٖقہٕ، گوٚو تَمہِ اعتبار چھُ۔ مگر گۄڈٕنِکۍ زٕ پویِنٛٹ چھِ زیادٕ اہم، اَتھ منٛز چھُ أمۍ سُنٛدُے رول آسان۔ کٔمۍ سُنٛد؟ أمۍ کیٛازِ کوٚر گۄڈٕنِچ لَٹہِ چوٗز اور پَتہٕ کیٛازِ کوٚرُن بار بار؟ تۄہہِ سمجھ یِوان؟ اور پَتہٕ چھُ لیکھِتھ، اگر أمِس ٹھیٖک آسہِ گژھُن نفرَس، تَتھ منٛز تہِ چھُ أمۍ سُنٛد رول۔ ٹھیٖک گژھُن چھُنہٕ نامُمکِن کینٛہہ، تَتھ منٛز تہِ چھُ أمۍ سُنٛد رول۔ تَتھ منٛز گوٚو ایٚکسیٚپٹِنٛگ the problem. یہِ کَرِ گۄڈٕ، یہِ مانہِ گۄڈٕ مےٚ چھِ یہِ پرابلم۔ أمِس چھِ وَنان چھِس، ہے، ژٕ کیٛاہ یہِ کَران؟ یہِ چھُ وَنان، مےٚ کیٛاہ، یہِ چھُ ٹھیٖک، اَتھ کیٛاہ پَرواے چھُ، سٲری چھِ کَران یہِ۔ اَصٕل، گۄڈٕ گوٚژھ نا یہِ مانُن تہِ، آ، مےٚ چھِ بٮ۪مٲرۍ، تیٚلے کیٛاہ وَنہِ یہِ؟ تیٚلے کَرِ پَتہٕ اَتھ علاج۔ آو سمجھ؟ اور یِتھَے پٲٹھۍ یہِ کَرِ کیٛاہ؟ کمٹمنٹ کَرِ یہِ، مےٚ ہسا چھُ چینج گژھُن۔ مُصمم اِرادٕ کَرِ یہِ، آ، مےٚ چھِ پرابلم، وۄنۍ کیٛاہ چھُ مےٚ چینج؟ یہِ تہِ کٔمِس چھُ کَرُن؟ أمِسٕے۔ اور ترٛیٚیِم، پَتہٕ چھِ أمِس کیٛاہ؟ نَوِ نَوِ سکِلز، نٔوۍ نٔوۍ کسب، نٔوۍ نٔوۍ چیٖز ہیٚچھِنۍ، یُتھ نہٕ یِمَن ڈرٛگسَن کُن واپَس گژھِ۔ اور ژوٗرِم، ییٚلہِ کانٛہہ گژھان چھُنہ ریہیبلِٹیشن سینٹرس منٛز، سُہ چھُ تَتہِ 2 رٮ۪تن بیٚہوان، 3 رٮ۪تن بیٚہوان، 4 رٮ۪تن، سُہ چھُنہ واپس گژھان، سُہ چھُ بیٚیہِ تِموٕے وَتو کِنۍ گژھان، بیٚیہِ پھسان تٔتھۍ منٛز۔ أڑۍ چھِ ترٛیٚیہِ ترٛیٚیہِ لٹہِ، ژورِ ژورِ لٹہِ گژھان واپس، پتہٕ گژھان بیٚیہِ۔ أمِس کیٛاہ چھُ کرُن؟ ییٚلہِ یہِ وۄنۍ ٹھیٖک گوٚو، وۄنۍ چھُ أمِس کیٛاہ؟ یعنی پوٗرٕ اصل پٲٹھۍ مُصمم اِرادٕ کرُن، دُبارٕ گژھٕ نہٕ بہٕ اوکُن۔ کیٛازِ اگر یہِ بیٚیہِ اکہِ لٹہِ گوٚو، پھسیو یہِ بیٚیہِ أتھۍ سایکلس منٛز۔ اَسہِ ووٚن کہِ یہِ چھُ پوٚتُس، یعنی یُتھُے یہِ ڈرٛگٕز استعمال کَرِ، یہِ چھُنہٕ پَتہٕ ہٮ۪کان قابوٗ کٔرِتھ پنٛنِس پانَس پٮ۪ٹھ۔ لیکِن تیٚلہِ وَنو أسۍ، یہِ کِتھ کٔنۍ پھسیو اَتھ منٛز؟ پانَے پھسیو۔ اور پانَے چھِ أمِس رۄبَن دِژمٕژ یہِ صلٲحیت، یہِ ہیٚکہِ اَمہِ منٛز واپَس نیٖرِتھ تہِ، لیکِن واریاہ زیادٕ مُشکِل چھُ، تبٲہی کٔرِتھ نیرٮ۪س یہِ پَتہٕ واپَس۔ الجزیرہ چھَنہ سۄ چینل، حظ یہِ ویب سایٹ، تِمن چھِ چینل تہِ، ویب سایٹ تہِ چھِ، تَتھ پٮ۪ٹھ چھُ آرٹِکل اکھ لیکھِتھ، أکِس زَنہِ ہٕنٛز سٹوری چھِ تِمو لیٖچھمٕژ، کٲشرِ زَنہِ ہٕنٛز حظ۔ مےٚ باسان ریٖسنٹلی چھُ 2025 منٛز چھُ سُہ آرٹِکل لیوٗکھمُت تِمو تَتھ منٛز۔ سۄ چھِ زیرِ علاج، تِمو چھُ ناو تٔمِس بدلومُت، وۄنۍ ما کَرٕہَن ناو ذِکِر۔ تہٕ تِمو چھِ تٔمۍ سٕنٛز سٲرٕے سٹوری لیٖکھمٕژ، سۄ زٔنۍ کِتھ پٲٹھۍ، لۄکٕٹ کوٗر حظ، سۄ چھِ ڈرٛگَن منٛز پھسیمٕژ اور پَتہٕ ٲسۍ تِمو تٔمۍ سٕنٛدۍ اَتھٕ ہٲومٕتۍ۔ تہٕ اَتہِ چھِنہ سۄ اِنجَکشَن ٹھُکان، تٔمِس چھُ پَس یَپٲرۍ نیران۔ تہٕ تِم ٲسۍ تَتِکۍ ڈاکٹر وَنان، وۄنۍ چھُ اَتہِ باقیَن تہِ اَمہِ سۭتۍ اِنفیکشَن گژھنُک خطرٕ۔ تۄہہِ سَمجھ یِوان؟ لۄکٕٹ کوٗر، 30 یِیٲرسو بۄنٕے آسہِ سۄ۔ یہِ چھُنہٕ ہُہ کینٛہہ، یِتھَے پٲٹھۍ افواہ یا باقٕے۔ مےٚ ووٚن نا تۄہہِ 10 لَچھ، 13 لَچھ، یِمو منٛز چھِ تِم اَکھ کیس کَران ذِکِر أکِس مستوٗراتہِ ہُنٛد، سۄ چھِ وَنان، بہٕ کِتھ کٔنۍ پھسییَس، بہٕ کَپٲرۍ کَپٲرۍ ٲسٕس پھیران۔ مطلب، سۄ آسہِ ہا کُنہِ اَکہِ ڈِسٹرٛکٹ، سۄ ٲس اَکہِ ڈِسٹرٛکٹ پٮ۪ٹھٕ کٔشیٖرِ ہِنٛدِ اَکہِ اَندٕ پٮ۪ٹھ بیٚیِس اَندَس تام گژھان ڈرٛگ اَننہٕ خٲطرٕ، وۄپَر مردَن نِش ڈرٛگٕز حٲصِل کَرنہٕ خٲطرٕ، اور تَتھ خٲطرٕ آسہِ ہا پٮ۪وان تٔمِس مُختٔلِف چیٖز کَرٕنۍ۔ کیٛازِ؟ أمِس چھُنہٕ، یعنی یُتھُے أمۍ ڈرٛگٕز کٔرۍ نا استعمال، یِم أمۍ اَمہِ پَتہٕ باقٕے باقٕے چیٖز کٔرۍ نا، تِمَن پٮ۪ٹھ چھَنہٕ ہٮ۪کان پَتہٕ یہِ، أمِس چھُنہٕ پَتہٕ قابوٗ روزان تَتھ پٮ۪ٹھ، تَوَے چھُ أمِس گۄڈٕ اِنِشٔلی یہِ چیٖز سونٛچُن۔ تۄہہِ سَمجھ یِوان؟ گوٚو یہِ اوس کہِ اِنڈِوِجوَل سُنٛد رول کیٛاہ چھُ اَتھ منٛز۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ، سُہ گوٚو، یعنی یہِ وَنہٕ بہٕ مُختصرن تۄہہِ، سُہ گوٚو کہِ میکینزم آف ایکشن، یعنی ڈرٛگ کِتھ پٲٹھۍ چھُ ایکٹ کران۔ ٹھیٖک چھا؟ چھُنہ اَتٮ۪ن، اَتٮ۪ن چھُنہ لیکھِتھ تۄہہِ یہِ؟ میکینزم آف ایکشن چھُنہ لیکھِتھ اَتٮ۪ن بۄنہٕ کَنہِ؟ چھُنہ لیکھِتھ یِہوٚے؟ مےٚ ما ترٛوو کینٛہہ منٛزٕ باگ؟ اس لیے یعنی یہِ کِتھ کٔنۍ چھُ کران، یہِ کیٛاہ کران، مطلب یہِ کیٛاہ مسلہٕ چھُ؟ یُتھُے یہِ کران چھُ اَکہِ لَٹہِ استعمال، دۄیہِ لَٹہِ استعمال، أمِس کیٛازِ پَتہٕ یوٗتاہ حالت خراب گژھان؟ یہِ کیٛازِ نہٕ ہٮ۪کان پنٛنِس پانَس پٮ۪ٹھ قابوٗ کٔرِتھ کِہیٖنۍ تہِ؟ آو سمجھ؟ یعنی زار چھُنہ آسان زار، اَڑٮ۪ن چھُ زارٕچ ایڈِکشن گژھان۔ مےٚ ووٚن تۄہہِ اوٚتام، اَتھ پٮ۪ٹھ چھےٚ کِتاب تہِ لیٖچھمٕژ۔ مثال، اَکھ کِتاب چھِ، تَتھ چھُ ناو the power of habit. تٔمۍ چھُ پَتہٕ أمِس زٲرۍ، اَکھ زٲرۍ چھِ ٲسمٕژ سۄ زٔنۍ، تٔمۍ سٕنٛزٕے کہانی تَتھ منٛز لیٖچھمٕژ۔ تٔمۍ چھُ سورُے ژھُنمُت کٕنِتھ۔ شُرٮ۪ن ٲسمٕژ ترٛاوان یِتھَے پٲٹھۍ، اچانک گژھان ٲسمٕژ کھڑا اور واتان ٲسمٕژ کسیٖنوہَس منٛز، گِنٛدان تَتہِ زار۔ پَیی نہٕ بہٕ کیٛازِ ؤژھٕس اَتھ منٛز۔ تۄہہِ سمجھ یِوان؟ گٲڑۍ کران پانے سٹارٹ، گٔے تہٕ گٔے زار گِنٛدنہِ۔ یہِ کیٛاہ چھُ آسان تِمن پتہٕ عادت گوٚمُت؟ چھا پتہٕ؟ اَڑیو چھُ کیٛاہ پتہٕ؟ یعنی تِمو ژھُن مکان کٕنِتھ، سۄن کٕنِتھ، تمام بانہٕ کٕنِتھ، اور حتیٰ کہِ یعنی پرٛٲنِس وقتس منٛز یُتھُے برونٛٹھ تہِ چھِنہ زار ٲسمٕتۍ گِنٛدان، اَڑیو لاجہِ پننہِ خانٛدارنہِ تہِ کَتھ داوَس۔ تِمو ووٚن، وۄنۍ ہسا چھُسن بہٕ خانٛدارِنۍ لاگان داوَس، یا زینہٕ بہٕ سورُے واپس، نتہٕ گٔیو میٲنۍ خانٛدارنی تۄہہِ۔ تۄہہِ سمجھ یِوان؟ بس یوٗتاہ چھُ أمِس۔ تِتھَے پٲٹھۍ چھُ أمِس کیٛاہ گژھان؟ یہِ کیٛاہ وجہ گژھان؟ اَکھ اِنسان کیٛازِ اَتھ منٛز پھسان؟ یُتھُے یہِ پب جی گِنٛدان چھُ آسان، مثال کے طور پر گیم، أمِس کیٛازِ نہٕ مانان؟ أمِس چھُ وَنان ترٛاو، یہِ چھُ وَنان نہ، بہٕ کَتہِ ترٛاوٕ؟ یہِ چھُ بیٚیہِ تہٕ بیٚیہِ گِنٛدان۔ بیٚیہِ، یہِ کیٛاہ وجہ گژھان؟ اَتھ آسہِ نا ضروٗری، یعنی یہِ چھُ، تُہۍ وٕچھِو رۄبَن کیٛاہ چھُ اَسہِ دٮ۪ماغ بَنومُت۔ وٕچھِو، یُس سون دٮ۪ماغ چھُنہ آسان، وٕچھِو، اَکھ گٔے یِم ڈرٛگٕز چھِنہ آسان، مُختٔلِف یِم ڈرٛگٕز استعمال گژھان چھِ، بہٕ وَنو تۄہہِ تِہِنٛدۍ ناو، لیکِن بہٕ وَنہٕ تۄہہِ تِہٕنٛز کیٹَگری۔ ییٚمِس پَتہ آسہِ، تٔمِس چھِ پَتہ، ییٚمِس نہٕ پَتہ آسہِ، تٔمِس چھَنہٕ پَتہ کِہیٖنۍ تہِ، تٔمِس تَرِ نہٕ اَمہِ سۭتۍ فِکرِ۔ مثال، اَکھ کیٹَگری چھِ ڈرٛگسَن ہِنٛز، اوپیٲیڈٕس چھِ تِمَن وَنان۔ ٹھیٖک چھا؟ اوپیٲیڈٕس۔ وۄنۍ اَمہِ سۭتۍ ما یہِ چھُ بَنہِ نہٕ کُنہِ جایہِ کِہیٖنۍ۔ مےٚ ووٚن نا تۄہہِ اوٚتام، افیوٗن ووٚن نا مےٚ تۄہہِ؟ مثال، أسۍ وَنو اوپیٲیڈٕس۔ یِمن چھُ الگ میکینزم آسان۔ آو سمجھ؟ یِتھَے پٲٹھۍ چھِ بیٛاکھ، تِمن چھِ وَنان سٹیمُلنٹس۔ مثال، تُہۍ یُس ہُتھ منٛز چھُ آسان، چھُ آسان کیفیٖن ویفیٖن چھُ آسان، مٲنۍ تو تیُتھُے۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ اَکھ، سُہ گوٚو کینابِنویڈس، مثال، چرس ورس یَتھ منٛز یِوان چھُ۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ کیٹَگری ڈِپریسنٹس، مثال، شراب، الکوہل۔ یِتھَے پٲٹھۍ ہیلوسِنوجنز، یِم أکِس اِنسانَس ہیلوسِنیشن ہاوان چھِ، یہِ چھُ وَنان چھُ، ہُہ کیٛاہ چھُ ہُہ کُلِس پٮ۪ٹھ جانور وٕنکیٚس گٮ۪وان، وٕنکیٚس یہِ چھُ مےٚ سۭتۍ کَتھٕ کَران، یہِ چھُ مےٚ وٕنکیٚس خبر دِوان۔ تۄہہِ سمجھ یِوان؟ أمِس چھُ ہنٛگہٕ تہٕ منٛگہٕ یِوان یوٚتَن نفر بوزُن، وَنان چھُس، "آ، بیٚیہِ اوسُکھ ژٕ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟" أمِس کیٛاہ چھُ یِوان؟ أمِس چھُ خبر کیٛاہ یِوان بوزنہٕ۔ یہِ تہِ چھِ ڈرٛگٕز۔ تۄہہِ سمجھ یِوان؟ أمِس چھُنہٕ، مطلب، أمِس چھُ خبر کیٛاہ کیٛاہ یِوان بوزنہٕ۔ یہِ چھُنہٕ نارمل آسان پَتہٕ وٕچھان۔ یِم أمِس أنٛدۍ پٔکۍ آسان، تِم چھِنہٕ أمِس بوزنہٕ یِوان کِہیٖنۍ۔ اچھا، یہِ چھُنہ، یِمَن چھُ پَنُن پَنُن میکینزم۔ أسۍ وَنو ییٚتٮ۪ن مثال کے طور پر، وٕچھِو تُہۍ، یُس سون دٮ۪ماغ چھُنہ آسان، دٮ۪ماغ، مطلب، کانٛہہ نفر چھُ آسان، أمِس آو قضایہِ حاجت ہٕچ ضروٗرت چھِ أمِس، لۄکُٹ پِشاب آو أمِس، ٹھیٖک چھا؟ أمِس چھِ وَنان، "ہے، بَتہٕ کھےٚ، اَتہِ آسہِ سَتہِ سِنہِ، آسہِ اَتہِ بَتہٕ۔" یہِ چھِ وَنان، اَتھ یی نہٕ مَزٕ۔ یہِ کیٛاہ چھِ وَنان؟ اَدٕ یُتھُے پَتہٕ واتان چھُنہ، یُتھُے أمِس زبردست آسہِ آمُت، چار آسہِ أمِس پِشابُک أمِس آمُت، أمِس چھُنہٕ قرارا یِوان۔ پَتہٕ یُتھُے یہِ واتان چھُنہ، أمِس آسہِ مشقت سان لوٚب أمۍ باتھ روٗم۔ یُتھُے یہِ اَژان چھُنہ باتھ روٗم، یُتھُے یہِ بیٚہوان چھُ پِشاب کَرنہٕ خٲطرٕ، چھُ راحت لَبان۔ أمِس چھُ زبردست لطف یِوان، یہِ چھُ وَنان، بہٕ گوس کیٛاہ؟ آزاد۔ یہِ کِتھ کٔنۍ وَنہِ؟ مَزٕ کِتھ پٲٹھۍ یِوان أمِس اِنسانَس؟ سکوٗن کِتھ پٲٹھۍ مِلان؟ اَکھ، یعنی، اَسہِ چھُ أنٛدرٕ اَکھ کیمِکل اَکھ، تَتھ چھِ وَنان ڈوپامین۔ کیٛاہ چھِ وَنان؟ ڈوپامین۔ سُے چھُ نیران أنٛدرٕ۔ کیٛاہ چھُ نیران؟ سُہ چھُنہٕ، مطلب، دٮ۪ماغ چھُنہ، تۄہہِ چھُ پوٚرمُت دٮ۪ماغَس مُتعلِق؟ دٮ۪ماغَس کیٛاہ دَپان انگریزی پٲٹھۍ؟ برین چھِس نا وَنان؟ اَتھ برین اور سپاینل کارڈ، اَتھ کیٛاہ سٲرسٕے وَنان؟ نٔروَس سسٹم چھِس نا وَنان؟ Nervous system. یُس یہِ دٮ۪ماغ چھُنہ آسان یا نٔروَس سسٹم، سون جسم کمن ہُنٛد چھُ بنیومُت؟ سیلن ہُنٛد۔ چھُنہ سیلز؟ تۄہہِ چھُنہ پوٚرمُت یہِ؟ وٕچھِو تُہۍ، ییٚلہِ تُہۍ پران تہِ ٲسِو نا سکوٗلس منٛز، کالجس منٛز، یہِ گژھِ اصل پٲٹھۍ پرُن، کیٛازِ یہِ لگیو پگاہ بکار، لگہِ نا؟ یِتھے پٲٹھۍ چھُ سون دٮ۪ماغ چھُ آسان سیلن ہُنٛد بنیومُت، تِمن چھِ ونان نیورانز۔ کیٛاہ چھِ ونان؟ یِم تِم نیورانز چھِنہ آسان، تِمن چھِنہ آسان، أکِس نیوران پٮ۪ٹھ گژھِ بیٚیِس نیورانس تام میسیج واتٕنۍ۔ یہِ چھُ آسان زیوٗٹھ اکھ تار ہِش۔ تہٕ اَتٮ۪ن چھِ آسان أکِس اکھ، مٲنۍ تو، یہِ چھُ اکھ نیوران، یہِ کیٛاہ چھُ؟ بیٛاکھ۔ وۄنۍ چھِنہ میسیج واتناوٕنۍ، یہِ چھَنہٕ ڈایریکٹ واتان، اَتہِ چھِ منٛزٕ باگ گیپ آسان، اَتھ چھِ وَنان ساینیپسِس۔ اَتھ گیپ کیٛاہ چھِ دَپان؟ ساینیپسِس۔ ییٚلہِ پوٚرمُت آسہِ ٹھیٖک، اَسہِ چھُنہٕ ضروٗری، یعنی یِمَن نہٕ اَسہِ باقیَن یہِ پوٚرمُت چھُ کِہیٖنۍ، یہِ ما چھُ ضروٗری اَسہِ۔ یُس أسۍ پَتہٕ لاسٹُک حِصہٕ وَنو نا، تَتھ لَگیو تۄہہِ پَتہٕ مَزٕ بوزنَس اِنشاء اللہ۔ فی الحال چھِ أسۍ یعنی سَکھ سَکھ چیٖز وَنان۔ وۄنۍ چھِنہ یہِ میسیج واتان، وۄنۍ چھِنہ اَتھ منٛز چھِنہ منٛزٕ باگ گیپ، ییٚمہِ نیوران منٛز چھِ نیران کینٛہہ کیمِکلز نیران، تِمے چھِ پوٚتُس یَتھ نیورانَس سۭتۍ رَلان۔ ٹھیٖک چھا؟ تہٕ اَتٮ۪ن چھِ آسان رِسیپٹٲرٕس، ییٚتٮ۪ن ہُم لَگان چھِ، اَتے چھِ واتان شیٚچھ ہُتھ بیٚیِس طرفَس سُہ۔ ٹھیٖک چھا؟ الیکٹرک پوٹینشل چھِ اَتھ وَنان۔ بہرحال، وۄنۍ درٛاے نا یِم یُتھُے أمِس کیٛاہ آسہِ، بۄچھِ آسہِ أمِس لٔجمٕژ، یا أمۍ سُنٛد پسندیٖدہ کھٮ۪ن چھُ أمِس مِلان، رِستہٕ اور کباب اور گۄشتاب، یُتھُے یہِ کھٮ۪وان چھُ، اَتہِ چھُ أمِس ڈوپامین گژھان ریلیز۔ یہِ چھُ پننٮ۪ن رِسیپٹرن پٮ۪ٹھ لگان، ییٚتٮ۪ن یِمن جایہِ چھِ آسان۔ أمِس چھُ لطف یِوان، یہِ چھُ وَنان، "آ، آز کھیوٚو واریاہ کال گٔژھِتھ کیٛاہ؟ رِستہٕ۔" اوترٕ پٮ۪ٹھ درٛاے نا رِستن یہِ مِلاوَٹھ، درٛاے نا رِستن۔ وۄنۍ چھُنہٕ بہران کھٮ۪نسٕے۔ مےٚ چھُنہ شامَس پروگرام ییٚتہِ۔ ہُتہِ چھُنہ مےٚ پروگرام، جنگلات منڈی چھُ مےٚ پروگرام مسجد منٛز۔ تِم ٲسۍ وَنان، "شامَس کھیٚیہِ زِ بَتہٕ پھوٚل ییٚتھۍ۔" مےٚ ووٚنمَکھ، "نہ، بَتہٕ نہٕ۔" تِمَن وَنان، "ہے، اَسہِ حظ چھُ پانَے روٚنمُت۔" کیٛازِ اَز ما چھُ بَروسہٕ کِہیٖنۍ، وَنان، "أسۍ اَنو نہٕ ہُم کباب کِہیٖنۍ تہِ۔" وۄنۍ چھُ آز وٕچھِو تُہۍ، آز چھُ، اوٚتام تام اوس یہِ وَنان، ہے، پارٹی ٲس أمِس گژھان خۄش کَرٕنۍ، یہِ اوس گژھان تہٕ اَنان دُکاندارَس نِش رِستہٕ، اَنان کباب۔ لیکن وۄنۍ ییٚلہِ أمۍ وٕچھ مِلاوَٹھ، وۄنۍ چھُ یہِ وَنان، وۄنۍ پرٛژھِ نا کانٛہہ سالَس، چھُنہ؟ کیٛازِ سالَس پٮ۪ٹھ چھُنہ اَمے ساتہٕ ماران اَتہِ کینٛہہ یا باقٕے، اَتہِ چھُ پَتہ، اَتہِ چھُ بَروسہٕ توتہِ آسان، یہِ اَتہِ چھُ ٹھیٖک۔ اور یہِ وۄنۍ یہِ رِستہٕ کھٮ۪وان چھُ، أمۍ یُتھُے رٮ۪تَس کھیوٚو نہٕ رِستہٕ کِہیٖنۍ، وۄنۍ یُتھُے أمِس گۄڈٕنیُک رِستہٕ دیُتُکھ رٮ۪س گٔژھِتھ، أمِس کیٛاہ چھُ لَگان؟ لطف یِوان۔ یہِ کَمہِ سۭتۍ چھُ؟ اَتھ چھِ مُختٔلِف پرٛاسٮ۪س، لیکن اَکھ وَنو أسۍ کیٛاہ، مےٚ کیٛاہ ووٚنوُ تۄہہِ، ڈوپامین چھُ اَتہِ نیران، اَتہِ چھُ مَزٕ لَگان، وَنان چھِ مَزٕ ہسا لوٚگ۔ وۄنۍ یُتھُے یہِ ڈرٛگ کانٛہہ استعمال کران چھُ، مٲنۍ تو یِہوٚے اوپیویڈس چھُ یہِ کران استعمال، یا یِتھَے پٲٹھۍ باقٕے یِم چھِ کران یہِ استعمال، یہِ سٹیمولنٹس أسۍ وَنو، کوکین ہسا کوٚر أمۍ استعمال، یہِ وَنہٕ بہٕ تۄہہِ، یہِ آسیو تۄہہِ بوٗزمُت۔ أمۍ کوٚر یِہوٚے استعمال۔ اَتہِ چھُ أمِس کیٛاہ نیران؟ یہِ چھُ کران أمِس تیوٗتاہ سٹیمولیٹ أنٛدرٕ کیٛاہ، اَتہِ چھُ گُتُل ڈوپامین اَکے ساتہٕ نیران۔ ٹھیٖک چھا؟ أمِس چھُ انتہٲیی زیادٕ مَزٕ لگان۔ یُس أمِس کھٮ۪نہٕ کھٮ۪نہٕ سۭتۍ اوس نا تھوڑا بہت ڈوپامین نیران، أمِس چھُنہٕ وۄنۍ تَتھ مَزٕ لگان۔ درٛاو نا، أسۍ گٔے نا حٲل ہُتھ ہِوِس۔ بس، یہِ چھُ وَنان، نہ سا، نہ چھُ أمِس پَتہٕ کھٮ۪نَس لگان مَزٕ، نہ کرکٹ گِنٛدنَس مَزٕ، نہ شُرٮ۪ن سۭتۍ کَتھ کَرنَس مَزٕ۔ یہِ چھُ وَنان، سُہ مَزٕ اوس الگ۔ ٹھیٖک چھا؟ بس پھسیو یہِ، پھسیو یہِ أتھۍ جالَس منٛز۔ پَتہٕ یوٗتاہ یہِ بیٚیہِ لَٹہِ کَرِ استعمال، وۄنۍ لَگہِ نہٕ أمِس تیٖتیٛاہ ڈوز سۭتۍ مَزٕ، وۄنۍ چھُ أمِس بیٚیہِ ہَن بوٚڑ ڈوز استعمال کَرُن، بیٚیہِ ہَن۔ پَتہٕ چھُ کَران تیوٗتاہ ڈوز استعمال، اَمہِ سۭتۍ چھُ ہارٹ اَٹیک تہِ ہٮ۪کان گٔژھِتھ۔ موٗد، ہے، أمِس کیٛازِ گوٚو ہارٹ اَٹیک، کُس؟ چھُنہ ڈرگ ایڈِکٹَن چھُ ہارٹ اَٹیک تہِ پوٚتُس گژھان۔ ضروٗری چھُنہٕ کہِ ییٚمِس، اللہ تعالیٰ بچٲوِن، اللہ تعالیٰ تھٲوِن سارنٕے محفوٗظ، ییٚمِس ہارٹ اَٹیک گژھِ، أسۍ وَنو، یہِ چھُ ڈرگ ایڈِکٹے اوسمُت، نہ، کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ کٲنٛسہِ۔ لیکن یِمن منٛز کیٛاہ چھُ زیادٕ پَہَم پوٚتُس یہِ گژھان؟ تۄہہِ سمجھ یِوان؟ تۄہہِ سمجھ یِوان؟ وٕچھ تُہۍ، مثال، گوٚو یِہوٚے چھُ، گوٚو یہِ کَتھ پٮ۪ٹھ چھُ حملہٕ کران؟ أتھۍ، یہِ چھُ، یُس اَسہِ رۄبَن تھوٚومُت چھُنہ سسٹم، یہِ چھُ تٔتھۍ بِگاڑان۔ کیٛاہ چھُ کران؟ مٲنۍ تو، ہُہ چھُنہ تۄہہِ وٕچھمُت، سوارِ چھِنہ تِم لۄکٕٹۍ بَچہِ کھٮ۪وان؟ لۄکٕٹۍ بَچہِ چھِنہ سوارِ کھٮ۪وان، تَتھ کیٛاہ وَنان چھِ؟ سیٖسا چھِنہ تَتھ وَنان؟ سوارِ یورٕ کھسان اَکھ، یورٕ اَکھ۔ یہِ چھُ بیلنسَس منٛز آسان۔ ٹھیٖک چھا؟ اچانک چھُ یورٕ تیُتھ نفرا یِوان، یہِ چھُ اَتھ تیوٗتاہ دَکہٕ دِوان، ہورٕ چھُ ہیوٚر کھسان سسٹم، یہِ چھُنہٕ پَتہٕ بیلنسَس منٛز یِوان، یی چھُ گژھان دٮ۪ماغَس سٲرِس۔ یُس اَسہِ بیلنسٕڈ سٹیٹ چھُنہ، تَتھ چھِ وَنان ہومیوسٹیسس۔ یِم ڈرگس چھِ تَتھ سٲرسٕے بِگٲڑِتھ ژھٕنان۔ پَتہٕ چھُنہٕ سُہ حٮ۪سَس منٛز یِوان، تَتھ چھُ پَتہٕ ٹایم لَگان، پَتہٕ چھُ أمِس پٮ۪وان مُختٔلِف یہِ حظ یہِ علاج کَرُن۔ اور توتہِ چھُنہٕ، اَسہِ وٕچھو کہِ یہِ کوٗتاہ مُشکِل چھُ، سُہ وٕچھو أسۍ پَتہٕ برونٛٹھ کُن تہِ، یِم کوٗتاہ نۄقصان چھِ أمِس آسان یِمو کوٚرمُت۔ تۄہہِ سَمجھ یِوان؟ اور مےٚ ووٚن تۄہہِ، یہِ چھُسو تۄہہِ مُختصر وَنان، پیٚٹھۍ پیٚٹھۍ، ٹِپ آف the ice برگ، یُتُے چھُنہٕ، کیٛازِ اگر مےٚ چھُ ییٚتٮ۪ن تھوٚومُت تَتھ واریاہ لیکھِتھ، لیکن پَتہٕ چھُنہ مےٚ، ییٚلہِ مےٚ ووٚنمَکھ، مےٚ چھِ 18 پیج تھٲومٕتۍ لیکھِتھ، پَتہٕ وٕچھو کہِ تِم کوٗتاہ ہٮ۪کَن تَتہِ برداش کٔرِتھ، چھُنہ پَتہٕ وٕچھُن۔ اگر مےٚ باسہِ کہِ تۄہہِ ہٮ۪کو أچھَن ووٚنمُت کہِ کیٛاہ دٔلیٖل چھِ، تیٚلہِ چھُس بہٕ پَتہٕ کران کیٛاہ، أڑہن کم کران، ڈوز کران کم۔ بہٕ چھُس وَنان، تۄہہِ گوٚژھوُ نہٕ زیادٕ ڈوز گژھُن کِہیٖنۍ۔ نتہٕ چھُ ہر کُنہِ ڈرگس قٕسمس کیٛاہ پنُن پنُن میکینزم آسان۔ ٹھیٖک چھُ۔ اَمہِ پتہٕ چھُ اَتٮ۪ن لیکھِتھ تۄہہِ بۄنہٕ کَنہِ، یُتھُے وۄنۍ کوٚر نا أمۍ ڈرگ استعمال، اَتہِ درٛاو أمِس ڈوپامین اور باقٕے اَتھ اثر انداز گوٚو یہِ، لانگ ٹرم افیکٹس کیٛاہ چھِ اَتھ دٮ۪ماغس پٮ۪ٹھ پٮ۪وان؟ وَنان اَتہِ ہسا چھِ گژھان أمِس نیورو اڈیپٹیشن، یُس مےٚ تۄہہِ ووٚنمو۔ نیورو اڈیپٹیشن مطلب گوٚو، یعنی أمۍ سٕنٛدِس دٮ۪ماغس چھُ وۄنۍ عادتٕے اَمیُک گژھان۔ یعنی یہِ کیٛاہ چھُ بَنان؟ یہِ چھُ پَتہٕ کیٛاہ، کنٹرول چھُنہٕ أمِس روزان یہِ ڈرگ استعمال کرنَس پٮ۪ٹھ کِہیٖنۍ تہِ۔ أمِس چھِ پَتہ آسان اَمہِ سۭتۍ گژھِ مےٚ یِتھ پٲٹھۍ یِتھ پٲٹھۍ نۄقصان، لیکن أمِس چھُنہٕ چلان پَتہٕ، کیٛازِ أمۍ سُنٛد دٮ۪ماغ چھُ یِہوٚے، أمِس چھُ آسان اَتھ بٔڑِس ڈوزَس منٛز عادت گوٚمُت۔ تۄہہِ سمجھ یِوان؟ اور بیٚیہِ کیٛاہ چھُ أمِس گژھان؟ بیٚیہِ چھِ أمِس دٮ۪ماغَس منٛز فزیکل چینجز تہِ گژھان، دٮ۪ماغ کٮ۪ن مُختٔلِف ایریاہَن، یِمو سۭتۍ یہِ ججمنٹ ہیٚکہِ ہا کٔرِتھ، فٲصلہٕ ہیٚکہِ ہا کٔرِتھ، ڈیسِجن ہیٚکہِ ہا نِتھ، ہیٚچھِتھ ہیٚکہِ ہا، پننِس بِہیویرس پٮ۪ٹھ ہیٚکہِ ہا کنٹرول کٔرِتھ۔ تِم سٲری دٮ۪ماغٕکۍ حصہٕ چھِ کیٛاہ گژھان؟ تِمن چھُ سٹرکچرٕے چینج گژھان اور أمِس چھُ تِمن پٮ۪ٹھ تہِ اثر پٮ۪وان۔ اور ترٛیٚیِم، أمِس کیٛاہ چھُ گژھان؟ پننِس پانس پٮ۪ٹھ چھُنہٕ أمِس کنٹرول روزان کِہیٖنۍ۔ اور ژوٗرِم، سُے یُس مےٚ تۄہہِ ووٚن اوٚتن تام، وِڈرال سِمپٹمز۔ اگر أمِس یہِ ڈرگ نِمو، یہِ چھُ انتہٲیی زیادٕ خرٲبی منٛز گژھان، کیٛازِ أمۍ سُنٛد دٮ۪ماغ چھُ آسان یِہوٚے ژھانٛڈان۔ سُہ وٕچھو أسۍ پَتہٕ برونٛٹھ کُن أمِس کیٛاہ گژھان چھُ۔ یہِ آوا سمجھ؟ کیٛاہ کیٛاہ وٕچھ اَسہِ وٕنیُک تام؟ اَسہِ وٕچھ کہِ کٔشیٖرِ منٛز کیٛاہ چھُ ڈرگسن ہُنٛد سِنیریو، یُس مےٚ مُختصر ووٚن کہِ کۭتیٛاہ نفر اور کۭتیٛاہ بچہِ اور بچی چھِ یِمن ڈرگسن منٛز مُلوث۔ وٕچھ نا اَسہِ؟ اور اَمہِ سۭتۍ کم کم ہیپاٹائٹس سی اور باقٕے بٮ۪مارِ یِم اَتھ منٛز گژھان چھِ۔ اور دوٚیِم کیٛاہ وٕچھ اَسہِ؟ یعنی ڈرگ ایڈکشن کیٛاہ گوٚو؟ اَسہِ ووٚنوُ کہِ یعنی أمِس چھُنہٕ پننِس پانس پٮ۪ٹھ قابوٗ پتہٕ روزان کِہیٖنۍ، یہِ چھُ کیٛاہ؟ انکنٹرولبلی کیٛاہ کران؟ Substance use. کوٚر نا اَسہِ یہِ دوٚیِم؟ اور ترٛیٚیِم کیٛاہ ووٚن اَسہِ؟ یعنی پتہٕ ووٚن اَسہِ تِم 11 کرائٹیریا، 11 چیٖز، یِم کمو دِتۍ؟ Diagnostic and Statistical Manual of Mental Disorders ووٚن نا اَسہِ؟ تِمو دِتۍ یِم، ووٚنُکھ ہے یِم 11 چیٖز ہسا چھِ ییٚمِس منٛز یِم لبنہٕ آسن یِوان، تٔمِس منٛز ہسا چھُ، یعنی سُہ ہسا چھُ ڈرگ ایڈکشن۔ تۄہہِ سمجھ یِوان؟ یا سٲری یا یِمو منٛز کانٛہہ۔ آوا سمجھ کیٛاہ؟ یہِ آوا سمجھ وۄنۍ؟ اور پتہٕ کیٛاہ وٕچھ اَسہِ؟ یعنی اَمیُک یہِ کِتھ کٔنۍ چھِ ایکٹ کران، مُختصر ووٚن مےٚ تۄہہِ کہِ یہِ کِتھ کٔنۍ چھُ دٮ۪ماغس پٮ۪ٹھ اثر تراوان، اور پتہٕ یُتھُے یہِ واریاہس کالس یہِ استعمال کرِ، اَمیُک اثر، یعنی یہِ کِتھ کٔنۍ چھُ کوٚتَس دٮ۪ماغس پٮ۪ٹھ اثر انداز گژھان، اَمہِ سۭتۍ کم کم چینجز چھِ یِوان۔ ٹھیٖک چھا؟ مۄکلیو یہِ۔ اور اَمہِ پتہٕ چھُ اَسہِ وۄنۍ وٕچھُن کیٛاہ؟ کازز، یعنی اَمِکۍ کاز کیٛاہ چھِ، اَمِکۍ وجوہات کیٛاہ چھِ، کیٛازِ چھُ اکھ اِنسان کَتھ منٛز، یِمن ڈرگسن منٛز گژھان؟ اَسہِ کیٛازِ چھِ پَرٕنۍ یِم چیٖز؟ یعنی وجوہات کیٛاہ چھِ، تاکہِ أسۍ بچو تِمو نِش، أسۍ روزو حٮ۪سس منٛز، اَسہِ نہ گژھِ نہٕ یِم چیٖز یِمن ڈرگسن منٛز ترٛاوٕنۍ کِہیٖنۍ تہِ۔ گۄڈٕنیُک چھُ تَتھ منٛز سوشل پریشر۔ گۄڈٕنیُک کیٛاہ چھُ؟ سوشل پریشر، یعنی یَتھ سوسایٹی منٛز، یَتھ ماحولس منٛز یہِ زندگی گُزاران چھُ، کُنہِ ساتہٕ چھُ أمِس کیٛاہ، تَمیُک پریشر آسان، سۄ چھِ أمِس پریشرایز کران ڈرگس استعمال کرنہٕ خٲطرٕ۔ ٹھیٖک چھا؟ مثال، أمۍ سٕنٛدۍ دوس آسن، اگر کانٛہہ ڈرگ ایڈکٹس سۭتۍ دوستی تھاوِ، سُہ کَمِچ دعوت دِیہِ أمِس؟ ڈرگچی۔ گوٚو، دوستن ہُنٛد اثر گژھِ أمِس۔ اور یِتھَے پٲٹھۍ کُنہِ ساتہٕ چھُ أمِس گژھان سوشل پریشرس منٛز چھُ یہِ تہِ یِوان کہِ اگر نہٕ یہِ ڈرگس استعمال کرِ کِہیٖنۍ، اگر أمِس دوس آسن ڈرگس استعمال کران، اگر نہٕ یہِ کرِ نہ، تِم چھِ أمِس وَنان، "یا، ژےٚ چھُے نہٕ طاقتٕے، وٕچھ سا، أسۍ چھِ ڈرگ کران استعمال، ژٕ کیٛاہ گوٚو، ژٕ چھُکھ کمزور نفر۔" تِم چھِ أمِس بُلیِنگ کران، چھِس نہ کران، یعنی طعنہٕ دِوان۔ مۄخصر چھُ یہِ مجبوٗر گژھان، وَنان، "دِیِو یُکُن یہِ تہٕ بہٕ ہسا کرٕ یہِ استعمال۔" آوا سمجھ؟ گوٚو، یہِ تہِ چھُ سوشل پریشرس منٛز یِوان۔ اور یِتھَے پٲٹھۍ چھُ کالجس منٛز یا سکوٗلس منٛز یا محلس منٛز آسان کانٛہہ گرُپ یِمو بنوومُت، شودن ہُنٛد گرُپ چھُنہ آسان؟ اتھ منٛز اژنہٕ خٲطرٕ چھِ أمِس ڈرگس پٮ۪وان استعمال کرٕنۍ۔ چھُنہ ییٚتہِ تہِ چھِ آسان؟ تۄہہِ چھُ باسان یہِ چھُنہٕ ییٚتہِ آسان کِہیٖنۍ، ییٚتہِ چھُنہ آسان؟ یِتھ پٲٹھۍ نیٚبرٕ چھِنہ آسان امریکہس منٛز تِم گینگس آسان اور باقٕے پتہٕ تِم لڑان پانہٕ ؤنۍ۔ تِتھَے پٲٹھۍ چھِ کیٛاہ ییٚتہِ تہِ، یعنی واریاہن علاقن منٛز کیٛاہ، تَتہِ چھِ تِمو آسان بنٲومٕژ لٔڑکہٕ 10 ٲسۍ، ہُم تہِ چھِ لٔڑکہٕ 10، یِمو تھوٚو پانس فلٲنۍ ناو، یِمو تھوٚو پانس فلٲنۍ ناو، آسان پتہٕ یِم کیٛاہ کران، لڑٲے اکھ أکِس سۭتۍ، تِم چینہٕ آسان سۭتۍ اور ریس آسان کران اور باقٕے سٹنٹ آسان کران، سُہ کیٛاہ آسان چھُ؟ لڑٲے آسان کران۔ وٕچھِو نا تُہۍ، اللہ تعالیٰ کٔرِنۍ اَسہِ رحم، اللہ تعالیٰ تھٲوِنۍ امن و یَتھ منٛز سکوٗنس منٛز۔ اَسہِ یِم چیٖز چھِ لبنہٕ یِوان۔ گوٚو یِمن چھُ آسان پتہٕ گوٚمُت کیٛاہ؟ عادت۔ یِم چھِ پتہٕ وَنان اَتھ منٛز گرُپس منٛز ییٚلہِ وۄنۍ ژاو، تیٚلہِ چھُ یہِ باقٕے سٲتھی آسان کران، تہٕ یہِ چھُ کیٛاہ کرُن؟ مےٚ تہِ گوٚو اَمہِ گرُپٕچ آیڈنٹِٹی چھِ یِہوٚے بَنان کہِ اَسہِ ہسا چھِ یِم ڈرگس استعمال، چرس ہسا چھُ چیوٚن۔ گوٚو یہِ کیٛاہ؟ یہِ تہِ چھُ یِوان کَتھ منٛز؟ سوشل پریشرس منٛز، یعنی یُس أمِس أنٛدۍ پٔکیُک ماحول آسہِ، اَمیُک پریشر چھُ أمِس پٮ۪ٹھ پٮ۪وان۔ اور یِتھَے پٲٹھۍ چھُ کُنہِ ساتہٕ سوشل پریشرس منٛز چھُ یہِ تہِ یِوان، سُہ گوٚو یہِ مثال کے طور پر یہِ چھُ وٕچھان کیٛاہ؟ یہِ چھُ وٕچھان، أسۍ دِمو زَن بدل ایگزامپل، زار اوس نا اوٚتَن تام یِوان گِنٛدنہٕ آن لاین، الحمدللہ سُہ گوٚو کیٛاہ؟ بین، اللہ تعالیٰ تھٲوِن تَتھ سُہ بین کیٛاہ؟ جٲری۔ بچے نا أسۍ انشاءاللہ۔ یہِ کیٛازِ اوس کران؟ أمِس اوس یِوان یُس ہورٕ کرکٹ اوس پٕلیر گِنٛدان، سُے اوس أمِس وَنان، "ہے، ڈرٛیٖم الیون پَنُن ٹیٖم بَناو سا تہٕ ژٕ ہسا زینَکھ ییٖتیٛاہ پونٛسہٕ۔" اور ہورٕ اوسُس بیٛاکھ، یُس فِلمَن منٛز کٲم چھُ کَران، سُہ اوس أمِس یِوان، وَنان اوسُس، "ہے، یہِ کۄکُر ہسا چھِ، یہِ پَکناوُن سا تہٕ ژٕ زینَکھ اَمہِ سۭتۍ تہِ پونٛسہٕ۔" بیٛاکھ اوسُس یِوان، وَنان، "ژٕ یہِ جہاز ہسا ؤڑی تہٕ اَمہِ سۭتۍ تہِ زینَکھ پونٛسہٕ۔" ہے، مےٚ ہسا کوٚر یہِ۔ یعنی اِنسان چھُنہ وَنان، اِنسان کیٛازِ چھُ؟ تۄہہِ چھُو پَتہ، نیٚبرٕ کوٚر أکۍ کیس، نیٚبرٕ کوٚر یِمَن، اَتھ منٛز چھِنہ بالی وُڈَس منٛز یِم کٲم کَران، تِمو منٛز کوٚرُکھ دۄن نفرَن کیس۔ أکۍ نفرَن ووٚنُکھ، "ہے، تۄہہِ ہسا کوٚروٕ فلٲنۍ گاڑِ ہُنٛد ایڈوَرٹایز، مےٚ ہسا ہیٚژ سۄ گٲڑۍ، لیکن سۄ گٔے خراب جلدی۔" اس لیے تٔمۍ کوٚر کورٹَس منٛز کیس تِمَن، یِمو کیٛازِ ووٚن غلط، یہِ چھِ اَصٕل گٲڑۍ، یہِ نَے چھیی نہٕ اَصٕل گٲڑۍ، کَرٮ۪کھ نا کیس؟ اَصٕل کوٚر نا۔ أسۍ چھِنہ گژھان یِہوٚے، أسۍ چھِ گژھان جلدی مُتٲثِر۔ ہے، یہِ چھُ زبردست۔ مثال کے طور پر، مےٚ ووٚن نا، مےٚ چھُنہ یہِ ٹیب اَتھَس کٮ۪تھ، تُہۍ ؤنِو، بَس یِہوٚے ٹیب چھُ اَصٕل۔ مولوی صٲب بننہٕ خٲطرٕ چھُ یہِ ٹیب ضروٗری اَنُن، چھُنہ؟ بَس لاگہِ گَرِکٮ۪ن لَڑٲے، وَنٮ۪کھ، "مےٚ أنِو یِہوٚے ٹیب۔" کَڑناوٮ۪کھ لون، "ہے، مےٚ چھُ یِہوٚے ٹیب ضروٗری، نَتہٕ نَسا ہٮ۪کہٕ نہٕ بہٕ پٔرِتھ، ییٖتِس کالَس یی نہٕ مےٚ وارٕے، بہٕ ہٮ۪کہٕ نہٕ پٔرِتھٕے، ییٖتِس کالَس نہٕ مےٚ یہِ آسہِ۔" چھُنہ گژھان یِہوٚے؟ یہِ کِتھ کٔنۍ؟ ییٚلہِ تُہۍ وٕچھوٕ مولوی صٲب ہسا آو یوٚتَن، أمۍ کھُلوو ٹیب، بَس مےٚ چھُ یہِ پَتہٕ خواب وٕچھان گَرِ، بہٕ تہِ آسہٕ یِہوٚے کیٛاہ کھُلاوان۔ چھا گژھان یہِ؟ گوٚژھ تُہۍ اَمیُک اثر تہِ چھُ گژھان۔ یعنی یِم تھوٚد مقام کانٛہہ تھاوَن وٲلۍ چھِ آسان، اگر تِم کَرَن نا کانٛہہ چیٖز، سٲری چھِ کیٛاہ تَتھ؟ تَوَے چھُو نا تُہۍ وٕچھان، مطلب، اِناگریشن کرنہٕ خٲطرٕ کیٛازِ نِوان؟ مطلب، ویٖری صٲبَس کیٛازِ نِوان چھِ، اللہ تعالیٰ کٔرِنۍ تِمَن حفاظت، چھِ اِناگریشن کران؟ یا علماہو منٛز کٲنٛسہِ نِوان، اِناگریشن کٔرِو، کیٛازِ؟ چھُ پَتہٕ وَنان، ہے، یہِ چھُ اَصٕل، پَرواے چھُنہٕ کینٛہہ، یِم چھِ اَصٕل، با ایمان نفر چھِ یِم، یِم ہسا دِنو ڈِسکاوُنٛٹ اور باقٕے چھِنہ، ہُم چھِ وَنان ٹھیٖک چھُ۔ تِم ما نِن کٲنٛسہِ، مطلب، ییٚلہِ نہٕ کٕہٕنۍ زانان آسہِ، تٔمِس ما نِن تِم؟ گوٚو، یہِ چھِ سٲنۍ سایکی یۄس چھِنہ آسان، یہِ چھِ اَمے اعتبار، یہِ کیٛاہ چھِ؟ یِم کیٛاہ آسان، سیلبرٹی آسان یا یِم مشہوٗر شخصیت آسان، یِم چھِ وَنان، یِم وَنَن نہٕ غلط، یِمَن نہٕ پَیی آسان، یِمَن آسٮ۪کھ دیُتمُت کُنہِ ساتہٕ کیٛاہ رۄپیہِ لَچھ، رۄپیَس 2 لَچھ، ؤنِو یہِ گٲڑۍ چھِ اَصٕل، ؤنِو یہِ چھِ اَصٕل۔ گوٚو غرض چھُ کُنہِ ساتہٕ چھُ ڈرٛگسَن منٛز تہِ أمِس یِہوٚے چیٖز ترٛاوان۔ ٹھیٖک چھا؟ اور یہِ چھُ وٕچھان کُنہِ ساتہٕ فِلمہٕ چھُنہ وٕچھان کانٛہہ، اللہ تعالیٰ دِیِن اَسہِ فِلمہٕ وٕچھنہٕ نِش نجات۔ کٔرِو آمیٖن۔ چھُنہ مگر یہِ وٕچھان، یُتھُے یہِ وٕچھان، یہِ چھُ وَنان، فلٲنۍ ہسا اوس۔ ہاں، تَتھ منٛز ہسا اوس، آز چھُنہٕ، یعنی فِلمَن منٛز آز چھُنہٕ ڈاکوٗ تہٕ ہیٖرو أمِس تَران فِکرِ۔ ڈاکوٗ تہِ چھُ آسان چرس چٮ۪وان، ہیٖرو تہِ کیٛاہ آسان چھُ؟ چرس چٮ۪وان۔ ہُہ تہِ آسان ڈرٛگٕس کران استعمال، ہُہ تہِ آسان۔ پَتہٕ چھِس تِم بۄنہٕ کَنہِ تھاوان لیکھِتھ، "ہو، یہِ مہ کٔرِو استعمال کِہیٖنۍ تہِ۔" یہِ کُس وٕچھِ پَتہٕ تَتھ کُن؟ یہِ چھُ وٕچھان، ہے، أمِس ہا چھُ، یہِ چھُ دَہَن دَہَن دِوان لَتھ دٲرِتھ، تِمَن چھُ ہور یِوان لگاونہٕ، أمِس چھُ اَمے سِگریٹ سۭتی شاید یہِ گژھان فٲیدٕ تٔتھۍ سۭتۍ۔ بَس یہِ چھُ گژھان دُکاندارَس نِش، اَنان کیٛاہ؟ یِہوٚے سِگریٹ اور یِمَے ڈرٛگٕس ژھانٛڈان۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ کیٛاہ چھُ؟ یہِ چھُ گۄڈٕنیُک وجہ، ییٚمہِ سۭتۍ یہِ ڈرٛگسَن منٛز پٮ۪وان چھُ، سُہ کیٛاہ گوٚو؟ Social pressure. یعنی یَتھ سوسایٹی منٛز یہِ زندگی گُزاران، چاہے أنٛدۍ پٔکۍ چھِس یا چاہے یعنی یَتھ سوشل میٖڈیاہَس پٮ۪ٹھ یہِ وٕچھان چھِ، اَمیُک اثر چھُ أمِس پٮ۪وان۔ گوٚو یہِ چھُ گۄڈٕنیُک وجہ کَتھ منٛز؟ ڈرٛگسَن منٛز مُلوث گژھُن۔ چھا کِنہٕ کِہیٖنۍ؟ تۄہہِ آو سمجھ یہِ؟ دوٚیِم گوٚو، دوٚیِم چیٖز، دوٚیِم وجہ کیٛاہ چھُ کُنہِ ساتہٕ گژھان؟ أمِس چھُ آسان کیٛاہ؟ سایکولوجِکل ڈِسٹرٛٮ۪س، پریشٲنی، ذہنی پریشٲنی آسان کٲنٛسہِ، کٲنٛسہِ چھُ یہِ تہِ وجہ گژھان۔ تٔمِس پریشٲنی ٲس، یہِ چھُنہٕ ڈاکٹرس گژھان۔ اَسہِ چھُنہ گوٚمُت ییٚتہِ کٔشیٖرِ منٛز عادت، گوٚو نا اکھ نفر محلس منٛز ڈاکٹرس، یہِ چھُ یہِ چِٹھۍ سارنٕے بٲگراوان۔ ییٚتہِ تہِ ما آسہِ نا بٮ۪مارِ کٲنٛسہِ، یا مےٚ تہِ ٲسٕے اوترٕ ژاس، بہٕ گوٚوُس أمِس ڈاکٹرس، کھےٚ ژٕ تہِ یِہوٚے دوا۔ محلس چھِ آسان اَکٕے چِٹھۍ۔ یُتھُے یہِ بٮ۪مار گژھان چھُنہ، مثال کے طور پر، أمِس چھِ یہِ ذہنی پریشٲنی، یہِ چھُ پانے اَنان دوا، آن لاین کوٚرُن آرڈر، ہاں، باقٕے باقٕے چھِنہ تِم آن لاین ویب سایٹ آز، کوٚر أمۍ آرڈر، أمِس چھَنہٕ پَیی آسان کھیوٚن کوٗتاہ چھُ، ڈوز کوٗتاہ چھُ، یہِ چھُ کران یِتھَے پٲٹھۍ استعمال، فرق گژھنہٕ بجایہِ چھُ یہِ ایڈِکشنَس منٛز پھسان۔ أمِس چھُنہٕ پَتہٕ یہِ حظ یہِ اَمہِ بغٲر وارا یِوان۔ اگر یہِ ڈاکٹرَس نِش گژھِ نا، سُہ چھُ أمِس دوا دِوان، ییٖژاہ ہن کھیٚیہِ زِ، صُبحٲے کھیٚیہِ زِ ییٖژاہ ہن، شامَس کھیٚیہِ زِ ییٖژاہ ہن۔ پَتہٕ یہِ أمِس ترٛاوُن آسہِ نا، سُہ چھُ أمِس یِکوَٹَے ترٛاوناوان، چھُ أمِس وَنان وارٕ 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 وارٕ، یا پَتھر پَہَن بیٚہہ۔ سُہ چھُ أمِس کیٛاہ وَنان، وارٕ وارٕ کر سا یہِ، ترٛاو سا یہِ۔ چھا ٹھیٖک؟ گوٚو سُہ اَکھ وجہ چھُ کیٛاہ، دوٚیِم وجہ کیٛاہ چھُ وۄنۍ؟ یِہوٚے أمِس آسہِ ڈِسٹرٛٮ۪س، پَتہٕ کَرِ یہِ سیلف میڈِکیشن۔ اور یِتھَے پٲٹھۍ چھُ کیٛاہ أمِس آسان؟ کٲنٛسہِ نفرَس پٮ۪ٹھ چھُ، کٲنٛسہِ نفرَس چھُنہٕ پنٛنِس پانَس پٮ۪ٹھ بھروسہٕ آسان، یہِ چھُ باقیَن وٕچھان کامیاب گژھان، یہِ چھُ وَنان بٕے روٗدُس پَتھ۔ اَمہِ اعتبار تہِ چھِ أمِس پریشٲنی گژھان، یہِ چھُ وَنان بہتر چھُ کَتھ کُن وۄنۍ، چرسَس اور باقیَن ڈرٛگسَن کُن گژھُن۔ وَنان بہتر چھِ پریشٲنی مۄکلاو۔ ٹھیٖک چھا؟ گوٚو یہِ کَتہِ وجہ چھُ؟ یعنی ڈِسٹرٛٮ۪س ییٚلہِ أمِس آسہِ، تَمہِ وجہ سۭتۍ تہِ چھُ یہِ کَتھ منٛز گژھان؟ ڈرٛگسَن۔ چھا ٹھیٖک؟ پَتہٕ وَنو أسۍ علاجَس منٛز کیٛاہ چھُ أمِس کَرُن۔ اگر کٲنٛسہِ ڈِسٹرٛٮ۪س آسہِ، اگر کٲنٛسہِ پریشٲنی آسہِ، أمِس کوٚت چھُ گژھُن؟ ڈاکٹرَس نِش، سایکیٹرسٹَس نِش گژھِ، سایکالجِسٹَس نِش گژھِ، کاوسلِنٛگ کَرنہٕ خٲطرٕ گژھِ۔ اَتھ گژھِ نہٕ بامبرُن اَکھ اِنسان، گژھِ اِنشاءاللہ أمِس گژھِ فرق۔ رۄبَس کَرِ دُعا، تہِ وٕچھو أسۍ پَتہٕ برونٛٹھ کُن۔ لیکِن یہِ کیٛاہ چھُ کَران؟ یہِ چھُ پانَے، أمِس چھُ وَنان کانٛہہ دوس، "یا ژٕ لَگاو ییٚمہِ منٛز دام اَکھ، ژےٚ گژھی سورُے مٔشِتھ۔" یہِ چھُ وۄتھان تہٕ کَران، پَتہٕ چھُ أمِس پَنُن پان تہِ مٔشِتھ گژھان، پَتہٕ چھُنہٕ یہِ اَمہِ منٛز ہٮ۪کان نیٖرِتھ کِہیٖنۍ۔ وۄنۍ چھُ دوٚیِم وجہ۔ اور ترٛیٚیِم وجہ چھُ، سُہ گوٚو کیٛاہ؟ Ignorance of Islamic principles. یعنی أمِس چھَنہٕ دیٖنٕچ پتہ آسان، أمِس چھَنہٕ پَیی آسان دیٖن کیٛاہ وَنان چھُ۔ مثال، اللہ تعالیٰ فرماوان سورہ مائدہس منٛز، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ اے ایمان والیو، شراب، خمر گوٚو، یعنی یُس تہِ کانٛہہ چیٖز عقلہِ ختم ژھٕنہِ کٔرِتھ، عقلہِ ڈانٛپہِ، اتھ منٛز یِن ڈرگس تہِ۔ فرماوان، یُس یہِ خمر چھُ، اور بیٚیہِ کیٛاہ، زار گِنٛدان چھُ، اور بیٚیہِ یُس تُہۍ یِمن بت پرستی کران چھِو، یِمن خٲطرٕ یہِ ذبح کران چھِو، اور تیٖرو ذٔریعہٕ تقسیٖم کران چھِو، سُہ ٲسۍ تِم مُشرِک کران، یہِ ہسا چھُ گندگی شیطان سٕنٛدِ عملہِ منٛز۔ امہِ نِش کٔرِو اجتناب تاکہِ تُہۍ گٔژھِو کامیاب۔ أمِس چھَنہٕ پَیی آسان، یہِ چھُ وَنان، ییٚلہِ نہٕ أمِس دیٖنُک فہمٕے اوس، گوٚو أمِس چھُ بیٛاکھ وجہ گژھان، یہِ چھُ وَنان شاید چھُ یہِ جٲیِز۔ تۄہہِ سمجھ یِوان؟ گوٚو ترٛیٚیِم وجہ کیٛاہ چھُ؟ أمِس چھُنہٕ دیٖنُک فہم آسان، یہِ چھُ جاہل آسان، یہِ چھُ لا علم آسان، تَمہِ وجہ سۭتۍ چھُ یِمن ڈرگسن منٛز یہِ گژھان۔ اور یِتھے پٲٹھۍ بیٛاکھ چیٖز یُس دیٖنسٕے سۭتۍ تعلق تھاوان چھُ، اکھ گٔے نا ہُہ ظٲہری دیٖندٲری۔ ظٲہری دیٖندٲری مطلب کیٛاہ گوٚو؟ یہِ چھُ آسان یِہوٚے مسجد، جمعہ دۄہ یی مسجد منٛز، بیٚیہِ اگر کانٛہہ پروگراما آسہِ یی تَمہِ ساتہٕ، غریٖبَس کَرِ یہِ مدد، لیکن أنٛدرٕ چھُنہٕ أمِس آسان سُہ دِلَس منٛز سُہ ایٖمان اور سکوٗن۔ یعنی عبادت کرنہٕ باوجوٗد چھُ أمِس آسان کیٛاہ؟ سپرچُولی چھُ أمِس آسان دِل خٲلی۔ أمِس چھُنہٕ آسان رۄبہٕ سُنٛد محبت اَتھ دِلَس منٛز بَرنہٕ آمُت، رسول اللہ علیہ الصلوۃ والسلام سُنٛد محبت دِلَس منٛز بَرنہٕ آمُت۔ اور یہِ کیٛاہ چھُ کَران؟ یہِ یُس أمِس یہِ خٲلی چھُنہٕ آسان أنٛدرٕ دِل، یہِ بَرنہٕ خٲطرٕ کیٛاہ چھُ یہِ؟ پوٚتُس ڈرٛگسَن کُن گژھان۔ تۄہہِ سمجھ یِوان؟ اور یِتھے پٲٹھۍ بیٛاکھ وجہ یُس أتھۍ سۭتۍ تعلق تھاوان چھُ، ترٛیٚیمِسٕے وجہس سۭتۍ، سُہ گوٚو کہِ یہِ چھُ کُنہِ ساتہٕ مشورٕ پرٛژھان تِمن، یِم نہٕ ریلایبل نفر آسان چھِ، یِمن نہٕ علمہ آسان چھُ کِہیٖنۍ، تِم چھِ پانہٕ تہِ چرسی آسان کُنہِ ساتہٕ۔ یہِ چھُ گژھان کٲنٛسہِ نفرس نِش، مطلب، أمِس چھُ کانٛہہ بٮ۪مار چھُ آسان، یہِ چھُ کٲنٛسہِ نِش پھۄکھ دیٛاوناونہٕ خٲطرٕ گژھان، سُہ آسان پانہٕ چرس چٮ۪وان، وۄنۍ چھُس چیٚیہِ منٛز دامس، ژےٚ گژھی کیٛاہ فرق؟ اَکہِ دۄہ اوس نا اکھ نفر برونٛٹھ حظ، تَنہٕ حظ گٔے 20-30 ؤری، تٔمِس نِش ٲسۍ نا لُکھ گژھان، سُہ اوس وۄتھان وۄنۍ، نیٚنٛدرِ آسہِ ہا وۄتھان سُہ، لُکھ ٲسۍ آسان پیاران، یہِ دِیہِ اَسہِ پھۄکھ۔ سُہ اوس جٔجیٖرِ بَران آب، کیٛاہ اوس بَران؟ آب بوٚر نا جٔجیٖرِ، پَتہٕ اوس تَتھ دِوان پھۄکھ، پَتہٕ اوس آب ہُپٲرۍ کھَسان، لُکھ ٲسۍ سُے رَٹان، چٮ۪وان، مَتھان یَپٲرۍ، جٔجیٖرِ وۄنۍ حظ۔ تۄہہِ سمجھ یِوان؟ سُہ اوس بٲگراوان لُکَن کیٛاہ؟ جٔجیٖر۔ چھُنہ یِہوٚے، یہِ چھُنہ وجہ گژھان، أمِس چھَنہٕ پَیی آسان، یہِ وَنان، یہِ چھُ کمالَس ووتمُت، اس لیے یہِ کَتہِ وَنہِ غلط۔ أمے ووٚن مےٚ، اَتھ چھُنہٕ پَرواے۔ کٲنٛسہِ چھِ وَنان، ژٕ کیٛازِ چرس کیٛازِ چھُکھ چٮ۪وان؟ وَنان، مےٚ چھُ، ییٚمِس نِش بہٕ گژھان چھُس، تٔمِس چھُ مےٚ اِجازت۔ چھُنہ أڑۍ وَنان؟ تَتھ ہے رسول اللہ علیہ الصلوۃ والسلام منع کوٚر، وۄنۍ چھُنہ دیٖن نِش جاہل آسان۔ اگر أمِس پَتہ آسہِ ہا رۄبَن کوٚر یہِ حرام، رسول اللہ علیہ الصلوۃ والسلام حرام، اَتھ کُس ہیٚکہِ پَتہٕ حلال بَنٲوِتھ؟ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ اَتٮ۪ن بیٛاکھ وجہ آسان، یہِ چھُ ترٛیٚیِم وجہ۔ کٔژِم؟ ترٛیٚیِم وجہ کہِ یہِ چھُ اسلام نِش بے خبر آسان، اسلٲمی تعلیٖماتن نِش بے خبر آسان۔ گوٚو اس لیے یہِ چھُ ترٛیٚیِم وجہ أمِس گژھان۔ اور ژوٗرِم چیٖز، یعنی ژوٗرِم وجہ کیٛاہ چھُ یِمن ڈرگسن منٛز گژھان؟ یُس اَسہِ ووٚن نا اوٚتام تام، دوٚیِم وجہ کیٛاہ وَنیو اَسہِ؟ ییٚلہِ أمِس پریشٲنی گژھان چھِ۔ ژوٗرِم چیٖز چھُ تٔتھۍ سۭتۍ تھاوان تعلق۔ اَتٮ۪ن کیٛاہ چھُ مےٚ لیوٚکھمُت؟ کیٛاہ چھُ لیکھِتھ اَتھ پٮ۪ٹھ؟ ایسکیپزم فرام ریئلٹی، یعنی یَتھ ریئلٹی منٛز یہِ زندگی گُزاران چھُ۔ یہِ چھُ گرٕ گژھان، أمِس چھِ وَنان گَرِکۍ، "ژٕ کَتہِ اوسُکھ وٕنیُک تام؟ ایگزامَس درٛاکھا پاس کِنہٕ کِہیٖنۍ؟ پوٚرتھا کِنہٕ کِہیٖنۍ؟ نٮ۪مازِ ٲس پانٛژھ وقت پٔرِتھا کِنہٕ کِہیٖنۍ؟ آز کیٛاہ اوٚنُتھ زیٖنِتھ؟" چھُنہ؟ اورٕ یورٕ گٔژھِتھ گژھان، أمِس چھِ شُرۍ کران اَکہِ طرفہٕ تھَپھ تھَپھ۔ اچھا، أمِس چھِ پریشٲنی آسان، یا محلس منٛز چھِنہٕ حالت ٹھیٖک آسان کینٛہہ، اَتھ علاقس منٛز چھِنہٕ حالات ٹھیٖک آسان، امن و سکوٗن چھُنہٕ آسان کِہیٖنۍ تہِ۔ یہِ چھُ وَنان، چھُنہ صلاح بہٕ نیرٕ کیٛاہ، تام کَرٕ بہٕ ریلیٖف حٲصِل، ہاں، وقتاً، بہتر چھُ کیٛاہ، ڈرٛگسٕے استعمال کَرُن۔ اور بیٚیہِ چھِ أمِس کیٛاہ وَنان، یہِ چھُ وَنان، شاید گژھن اَمہِ سۭتۍ مےٚ پرٛابلِم ختم۔ پرٛابلِم گژھِ نہٕ اَمہِ سۭتۍ ختم۔ یہِ چھُ ڈرٛگ کران استعمال، یہِ چھُ بے ہوش گژھان پیٖنتِس کھنٛڈس۔ پرٛابلِم چھےٚ تٔتھی، ییٚلہِ پَتہٕ یہِ ہوشَس منٛز یِوان چھُ، تِم چھِ تٔتھی آسان۔ مگر أمِس کیٛاہ چھُ، شیطان چھُ أمِس وَنان، "چےٚ ژٕ دام، ژےٚ کیٛاہ چھُے پَتہٕ پَرواے، لُکَن گٔژھتَنکھ کیٛاہ گٔژھتَنکھ، ژٕ چھُکھ پانہٕ سکوٗنَس منٛز۔" چھا ٹھیٖک؟ یعنی اَمہِ اعتبار تہِ چھُ یِوان۔ اور یِتھَے پٲٹھۍ چھُ کیٛاہ أمِس باسان؟ یہِ ما چھُ، یُتھُے أمِس چارو طرف چھُ آسان کیٛاہ؟ سٲری آسان وَنان اَکھ تہِ، بیٛاکھ تہِ، بیٛاکھ تہِ، أمِس چھِ پریشٲنی آسان چارو طرف، أمِس چھُ باسان بہٕ کیٛاہ کَرٕ وۄنۍ؟ یُتھُے یہِ چھُ وَنان بہٕ کَرٕ وۄنۍ ڈرٛگٕس استعمال، ییٚلہِ نہٕ أمِس پَتہٕ کنٹرول چھُنہ روزان کِہیٖنۍ، أمِس چھُ باسان بہٕ چھُس وۄنۍ کنٹرولَس منٛز، یعنی باقیَن ہِنٛدِ وَننہٕ سۭتۍ نہ سا چھُنہٕ مےٚ پانَس پٮ۪ٹھ وۄنۍ اثر پٮ۪وان۔ کیٛازِ ژےٚ اوٚتام تہِ اوسُے ژےٚ دٮ۪ماغ کٲم کران، ژےٚ چھُے نہٕ وۄنۍ دٮ۪ماغٕے کٲم کران۔ أمِس چھُ باسان کیٛاہ؟ فالس سینس آف کنٹرول چھُ أمِس مِلان۔ یہِ چھُ وَنان شاید چھُس بہٕ کنٹرولَس منٛز، لیکن یہِ چھُ آسان آوُٹ آف کنٹرول گوٚمُت۔ گوٚو، یہِ چھُ ژوٗرِم چیٖز، ژوٗرِم وجہ کہِ یہِ چھُ ریئلٹی نِش، یۄس حقیٖقتس منٛز یہِ زندگی گُزاران چھُ، یہِ چھُ اَمہِ نِش ژَلُن یژھان۔ أمِس چھِ پتہ اَمے سۭتۍ گژھن میانہِ پرابلم حل، تِم گژھن نہٕ اَمہِ سۭتۍ حل۔ گوٚو، یہِ چھُ ژوٗرِم وجہ گژھان۔ پوٗنٛژِم، یُس اَسہِ ووٚن نا کہِ لیک آف سپرچُوَل کنیکشن، یہِ کوٚر اَسہِ ہیٚرِ کَنہِ ذِکِر، ہا؟ اور شیٚیِم، سُہ گوٚو کیٛاہ؟ ایز آف ایکسیس۔ أمِس چھُ یہِ آز ایزیلی کیٛاہ؟ ایویلیبل۔ أمِس چھُ یہِ ایویلیبل، أمِس چھُ آسٲنی سان مِلان۔ اللہ تعالیٰ بچٲوِن، ہا، کالجن منٛز آو نا لبنہٕ تِم لڑکہٕ یِم ڈرگس استعمال کران چھِ اور باقین بٲگراوان چھِ۔ حتیٰ کہِ سکوٗلن منٛز چھُنہ، سکوٗلن منٛز، ہایر سیکنڈرین منٛز، تتہِ آو لبنہٕ کہِ کینٛہہ لڑکہٕ تِتھۍ، یِم کیٛاہ، یِم ڈرگس پانہٕ استعمال کران چھِ اور بٲگراوان چھِ۔ تۄہہِ سمجھ یِوان؟ اور یِتھے پٲٹھۍ اللہ تعالیٰ بچٲوِن، آن لاین کینٛہہ نفر چھِ تِم خبیث نفر آسان، تِم چھِ آن لاینٕے لگٲوُکھ دوستی کٲنٛسہِ سۭتۍ اور پتہٕ أمِس والان ڈرگسن منٛز۔ گوٚو یہِ چھُ ہٮ۪کان کیٛاہ، کٲنٛسے چھَنہٕ پتہ لگان، گرِکٮ۪ن پتہ یہِ چھُ کران کیٛاہ، آن لاین کلاس دِوان یا آسان آن لاین منٛگان باقین کیٛاہ، ڈرگس آسان منٛگان۔ گوٚو یہِ چھُ بیٛاکھ وجہ۔ اور سوشل نیٹ ورکنگ، یعنی یَتھ منٛز چھُ یِوان فیس بُک اور انسٹا اور باقی باقی چیٖز، اَتھ پٮ۪ٹھ تہِ چھِ حرام کٲری پھٔہلاوَن وٲلۍ تہِ آسان، یِم حظ حرام کٲری کران چھِ، بے حیٲیی ہٕنٛدۍ فوٹوگراف اور پَنُن سوزان، تَتھ پونٛسہٕ رَٹان۔ تَتھ پٮ۪ٹھ تِم چھِ اَمی حرام کٲری ذٔریعہٕ، یہِ گٔے نا، یہِ گٔے ڈِجِٹل بدکٲری۔ اَکھ گٔے ہُہ یُس بدکٲری یہِ کران اوس، اللہ تعالیٰ بچٲوِن۔ بیٛاکھ گٔے کۄس؟ ڈِجِٹلی چھُ یہِ کیٛاہ حرام چیٖز وٕچھان۔ تِتھے پٲٹھۍ چھِ یِم ڈرگس تہِ کیٛاہ أتھۍ سوشل میٖڈیا ذٔریعہٕ، سوشل نیٹ ورک، یِتھ پٲٹھۍ کٲنٛسہِ چھُنہ بِزنس آسان، یہِ چھُ پتہٕ کران ایڈ کران اور باقی باقی چھُنہ، تِتھے پٲٹھۍ چھُ ہُم کیٛاہ کران، تِم چھِ ڈرگس کٕنان آن لاین۔ گوٚو أمِس چھُنہٕ پٮ۪وان کیٛاہ زیادٕ تگو اَتھ خٲطرٕ کَرٕنۍ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو یِم وجوٗہات چھِ، یہِ چھُ بیٛاکھ، ہاں، پوٗنٛژِم وجہ یا شیٚیِم، أسۍ وَنو ذرا وۄنۍ یہِ پوٗنٛژِم، سُہ گوٚو کیٛاہ؟ ایز آف ایکسیس، یِم چھِ أمِس ایٖزیلی کیٛاہ ایویلیبل آز گژھان۔ آو سمجھ؟ اور کُنہِ ساتہٕ فری تہِ دِوان أمِس، چھُنہ دِوان؟ گوٚو یہِ چھُ بیٛاکھ وجہ أمِس گژھان، یعنی ڈرگسن منٛز گژھُن۔ چھا ٹھیٖک؟ چھا ٹھیٖک؟ اور شیٚیِم چیٖز یُس اصلس منٛز سٔتِم لیکھِتھ چھُ، سُہ گوٚو شیٚیِم، سُہ گوٚو کیٛاہ؟ Genetic and biological factors. Genetic اور بایولوجیکل، سُہ کیٛاہ مطلب گوٚو؟ یعنی موروثی طور پر، مطلب کانٛہہ نفر چھُ آسان، یعنی انسان یُتھُے زٮ۪وان چھُنہ بچہِ، الگ الگ بچن کیٛاہ چھِ آسان؟ الگ الگ کیپیبلٹیٖز چھِ تِمن آسان۔ مثال کے طور پر، اللہ تعالیٰ بچٲوِن اَسہِ یِم چیٖز کرنہٕ نِش، یعنی سمجھاونہٕ خٲطرٕ چھُس بہٕ وَنان۔ مثال کے طور پر، بہٕ دِمو تۄہہِ وۄنۍ بدل ایگزامپل۔ کانٛہہ نفر چھُ، زٕ نفر چھِ سالس گژھان، ٹھیٖک چھا؟ اکھ نفر تہِ چھُ کھٮ۪وان اکھ ترٛٲمۍ بتہٕ اور بیٛاکھ تہِ چھُ کھٮ۪وان۔ أکِس چھُ یٔڈ دود کران، بیٚیِس چھُنہٕ کران کِہیٖنۍ۔ یہِ کیٛاہ وجہ؟ نفر چھِنہ یِم دۄنوَے، وٲنٛس تہِ چھِ یِمن کُنی آسان، أکسٕے کلاسس تہِ چھِ آسان پران، سال تہِ کھیوٚکھ أکسٕے جایہِ، لیکن أکِس کوٚرُن یٔڈ دود، بیٚیِس کوٚرُن نہٕ۔ وجہ کیٛاہ چھُ آسان؟ یعنی کیپیبلٹی چھِ آسان، أنٛدروٗنی سۄ صلٲحیت ہضم کرنٕچ اور باقٕے چھِنہ آسان۔ تِتھے پٲٹھۍ چھِ دٮ۪ماغس منٛز تہِ، یعنی کانٛہہ نفر کرِ اکہِ لٹہِ ڈرگ استعمال، أمِس چھُ أتھۍ سۭتۍ ختم سورُے سسٹم گژھان، یہِ چھُنہٕ ہٮ۪کان کوپ کٔرِتھ، یہِ مرِ أتھۍ سۭتۍ۔ بیٛاکھ نفر کرِ دۄیہِ لٹہِ، تٔمِس گژھِ اَتھے۔ گوٚو یہِ چھُ جینیٹک میک اپ تہِ کیُتھ آسہِ أمِس، اَمہِ اعتبار تہِ چھُ یہِ پتہٕ، یعنی تٔمِس کوٗتاہ نۄقصان واتناوان یِم ڈرگس۔ آو سمجھ؟ ییٚلہِ، مطلب، کٲنٛسہِ نفرن یُتھُے أمۍ سگریٹ چیوٚو نا اکھ دام، أمِس کھوٚت یہِ حظ یہِ شِشنور تہِ کھوٚت أمِس اَپٲری ٲسہٕ کِنی ژاسہِ سۭتۍ۔ یہِ چیٚیہِ نہٕ دُبارٕ۔ بیٛاکھ نفر چیٚیہِ زٕ ترٛےٚ دام، گوٚو یہِ چیٚیہِ زٕ ترٛےٚ دام، أمِس گژھِ دۄیو ترٛیٚیو دامو پتہٕ یہِ چیٖز۔ گوٚو ییٚمِس نہٕ أمۍ تیوٗتاہ اثر ترٛوو گۄڈٕنٮ۪تھ کِہیٖنۍ تہِ، یہِ ہیٚکہِ نہٕ زیادٕ گٔژھِتھ اَتھ منٛز۔ گوٚو أسۍ چھِ وَنان، جینیٹک میک اپ کیٛاہ آسہِ أمِس، دٮ۪ماغ کَمہِ اعتبار آسہِ أمِس، گوٚو اَمہِ اعتبار تہِ چھُ یہِ کانٛہہ نفر زیادٕ گژھان ڈرگسن کُن اور کانٛہہ کیٛاہ گژھان چھُ کم۔ یا یِتھَے پٲٹھۍ کٲنٛسہِ چھِ آسان دٮ۪ماغس منٛز صلٲحیت، یعنی أمِس چھُ آسان پَنُن پان مضبوٗط بنوومُت، یہِ چھُ ہٮ۪کان سٹرٛٮ۪س اَصٕل پٲٹھۍ ژٲلِتھ، یہِ چھُنہٕ ڈرگسن کُن گژھان۔ لیکن بیٛاکھ چھُ آسان، أمِس چھُنہٕ آسان تیٖژاہ صلٲحیت کِہیٖنۍ، أمِس چھُ تھوڑا بہت سٹرٛٮ۪س پٮ۪وان، یہِ کیٛاہ چھُ گژھان؟ یہِ چھُ فوراً گژھان ڈرگسن کُن۔ گوٚو، یہِ چھُ بیٛاکھ وجہ گژھان کہِ بایولوجیکل فیکٹرز یِم آسان چھِ أمِس، تَمہِ اعتبار سُہ تہِ چھُ اکھ وجہ أمِس بنان، کُس کوٗتاہ ڈرگسن منٛز گژھِ۔ آوا سمجھ؟ یہِ کٔژِم اوس؟ شیٚیِم۔ اور اَمہِ پتہٕ چھِ بیٚیہِ تہِ، ہا؟ کٔژ چھِ وۄنۍ بیٚیہِ؟ وُنہِ چھِنہ بیٚیہِ ژور پانٛژھ چھِنہ؟ انشاء اللہ تعالیٰ گۄڈٕ دِمو وۄنۍ اذان تہٕ تَمہِ پتہٕ پرو نٮ۪ماز اور تَمہِ پتہٕ کرو بیٚیہِ شروٗع۔ چھا ٹھیٖک؟ وۄنۍ کیٛاہ کیٛاہ پوٚر اَسہِ وٕنیُک تام؟ کٔرِو حظ رِوِجن گۄڈٕ، پٮ۪ٹھ اوس نا یاد، گۄڈٕنیُک کیٛاہ پوٚر اَسہِ؟ یعنی اَسہِ ووٚن کہِ کٔشیٖرِ منٛز کیٛاہ چھُ وٕنکیٚس ڈرگسن ہُنٛد سِنیریو، یعنی کہِ کوٗتاہ حالات چھِ خراب۔ اور دوٚیِم وٕچھ اَسہِ کہِ ڈرگ ایڈِکشن کَتھ چھِ أسۍ وَنان، اور DSM-5 تَتھ منٛز کَم کرٛایٹیٖریا چھِ دِتھ اَتھ کُنہِ چیٖز، کٲنٛسہِ وَنُن کہِ یہِ ہسا چھُ ڈرگ ایڈِکٹ۔ اور ترٛیٚیِم وٕچھ اَسہِ اِنڈِوِجوَل سُنٛد رول کیٛاہ چھُ آسان اَتھ منٛز۔ اگر أسۍ وَنو أمِس چھُنہٕ پَتہٕ کنٹرول روزان کِہیٖنۍ، تیٚلہِ کیٛاہ چھُ أمۍ سُنٛد اَتھ منٛز ذِمہٕ دٲری؟ اَسہِ ووٚن کہِ شروٗع چھُ یِہوٚے کران۔ گوٚو ترٛیٚیِم۔ اور ژوٗرِم کیٛاہ ووٚن اَسہِ؟ یعنی پَتہٕ یُتھُے پتہٕ واریاہس کالس یہِ استعمال کرِ، دٮ۪ماغس کم کم چینجز یِوان چھِ۔ اور پوٗنٛژِم ووٚن اَسہِ، یہِ کِتھ کٔنۍ چھُ، میکانزم کیٛاہ چھُ اَمیُک، طریٖقہ کار کِتھ پٲٹھۍ چھُ اَمیُک، یہِ کِتھ کٔنۍ چھُ أنٛدرٕ اَسہِ خرٲبی ژھٕنان دٮ۪ماغس منٛز کٔرِتھ۔ اور شیٚیِم چیٖز کیٛاہ ووٚن اَسہِ؟ اَمِکۍ، یعنی وجوہات کیٛاہ چھِ، کمو وجوہاتو کِنۍ چھُ یہِ، یِم أمِس اَتھ ڈرگ ایڈکشنس کُن یا ڈرگ ایڈکٹ بناوان چھِ، اَتھ کُن دکیلان چھِ۔ چھا ٹھیٖک؟ انشاء اللہ تعالیٰ باقٕے یِم اَسہِ وۄنۍ اکھ زٕ چیٖز چھِ پتہٕ وٕچھِنۍ لاسٹس، تِم وٕچھو نمازِ پتہٕ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق، عمل کرنُک توفیق۔ أقول هذا وأستغفر الله لي ولكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. یُس أسۍ وٕچھان ٲسۍ ادمان المخدرات، ڈرگ ایڈکشنس متعلق، اَمِکۍ وجوہات کیٛاہ چھِ اور اَمِکۍ پوٚتُس بُرٕ نتائج کیٛاہ چھِ اور اَمیُک علاج کیٛاہ چھُ۔ اور أسۍ ٲسۍ وٕچھان کیٛاہ اَمِکۍ کازز کیٛاہ چھِ، اور تَتھ منٛز وٕچھ اَسہِ سوشل پریشر، أنٛدۍ پٔکۍ کہِ ماحولُک پریشر، اور اَمہِ پتہٕ وٕچھ اَسہِ سائیکولوجیکل ڈسٹریس، یعنی دباو، ذہنی دباو، اور اسلام نِش بے خبری۔ اکھ انسان آسہِ جاہل، لا علم، أمِس آسہِ نہٕ پتہ کِہیٖنۍ اسلٲمی یِمن متعلق، قواعدن متعلق، اسلٲمی تعلیٖماتن متعلق۔ اور پتہٕ وَنیو اَسہِ ژوٗرِم چیٖز کہِ یَتھ حقیٖقتس منٛز یہِ زندگی گُزاران چھُ، یہِ آسہِ تَمہِ نِش ژَلُن یَژھان۔ أمِس چھِ پتہ کہِ حقیٖقت نِش ژَلنہٕ سۭتی گژھن مےٚ پرابلمز حل۔ ٹھیٖک چھا؟ گوٚو، یہِ چھُ بیٛاکھ وجہ گژھان۔ اور پوٗنٛژِم وَنیو اَسہِ کہِ یہِ آسہِ ایٖزِلی ایویلیبٕل۔ ڈرگس آسن أمِس ایویلیبٕل۔ اَسہِ وٕچھ کہِ کِتھ پٲٹھۍ کیٛاہ چھُ آز سٲنِس ماحولس منٛز اَمہِ اعتبار۔ اور پتہٕ وَنیو اَسہِ شیٚیِم، یعنی سُہ موروثی اعتبار، جینیٹک اور بایولوجیکل فیکٹرز چھِ آسان، یِمن أکِس فردس سۭتۍ تعلق چھُ کہِ کٔمِس پٮ۪ٹھ کوٗتاہ اثر انداز گژھن تِم اور کٔمِس کوٗتاہ یہِ حظ یہِ نۄقصان اَمہِ سۭتۍ گژھِ۔ اور نۄقصان چھُ گژھٲنی گژھٲنی سارنٕے، لیکن یعنی کُس کوٗتاہ اَتھ منٛز جلدی پھسہِ اور کُس کوٗتاہ تھوڑا ٹایم گٔژھِتھ پھسہِ، تَمہِ اعتبار۔ اور سٔتِم چھُ اَسہِ، سُہ گوٚو کیٛاہ؟ اَمہِ لیکھِتھ چھُنہ لیکھِتھ ویٖک فیملی سٹرکچر، یعنی یُس یِہُنٛد گرٕ آسہِ، اَمیُک یعنی سٹرکچر آسہِ نہٕ اَصٕل، یِم آسہِ کمزور، یِمن آسہِ نہٕ پانہٕ ؤنۍ یعنی سُہ مضبوٗط تعلق پانہٕ ؤنۍ کِہیٖنۍ تہِ۔ گوٚو، یہِ چھُ بیٛاکھ وجہ گژھان۔ ییٚمہِ ساتہٕ نہٕ یِمن پانہٕ ؤنۍ تعلقٕے آسہِ، ییٚمہِ ساتہٕ یِمن دوٗرٮ۪ر آسہِ پانہٕ ؤنۍ، مثال کے طور پر یِم بٔڑۍ آسن، تِم آسن نہٕ لۄکٹٮ۪ن نظرٕے تھاوان۔ ہر کانٛہہ آسہِ پنٕنۍ پنٕنۍ زندگی گُزاران۔ مٲلِس ماجہِ چھِ ذِمہٕ دٲری تہِ کیٛاہ گژھِ تھاوٕنۍ، بچن گژھِ نا تِم خیال تھاوٕنۍ، تِم آسن پننِس موبایلس سۭتۍ آوٕرۍ، پننِس انجویمنٹس سۭتۍ آوٕرۍ، تِم آسن نہٕ بچن سپرویژن کران کِہیٖنۍ۔ بچہِ گژھن نہٕ دۄہ کھۄتہٕ دۄہ خراب کِنہٕ رٕژس کُن گژھن، خرٲبی کُن۔ گوٚو یہِ چھُ یہِ گژھان۔ اور یِتھے پٲٹھۍ اَتھ کَتھ چھُ تعلق، یعنی یِمن یُس یہِ فیملی سٹرکچر چھُ، یِہُنٛد فیملی چھِ، سۄ چھَنہٕ مضبوٗط تعلق چھُنہٕ تَتھ پانہٕ ؤنۍ۔ اور یِتھے پٲٹھۍ چھِ أسۍ وٕچھان کہِ فیملی منٛز آسان لڑٲے جھگڑٕ گژھان، مول موج آسہِ ہمیشہِ لڑٲے کران پانہٕ ؤنۍ۔ تَمہِ سۭتۍ تہِ کیٛاہ گژھِ؟ تَمہِ سۭتۍ تہِ کیٛاہ گژھِ؟ یہِ تہِ بَنہِ اَکھ وجہ، یہِ وَنہِ کہِ بہتر چھُ، اَسہِ ووٚن نا یہِ ہیٚرِم وجہ اَکھ، ییٚلہِ أمِس پریشٲنی گژھِ اور باقٕے، تَمہِ سۭتۍ تہِ گژھان چھُ یہِ گوکُن۔ یہِ چھُنہٕ ہٮ۪کان کیٛاہ حظ یہِ برداشی کٔرِتھ کِہیٖنۍ اور أمِس چھُ پَتہٕ شیطان آسان زاگان اور سُہ چھُ أمِس ڈرٛگسَن منٛز والان۔ اور فیملی سۭتۍ یُس بیٛاکھ چیٖز تعلق تھاوان چھُ، سُہ گوٚو، یِم چھِنہٕ اَصٕل پٲٹھۍ آسان پانہٕ ؤنۍ کٔمنِکیٹ کران۔ اگر بَچَس کانٛہہ مسلہٕ آسہِ، یہِ چھُنہٕ مٲلِس ماجہِ وَنان، یا مول موج چھُنہٕ أمِس بوزنہٕ خٲطرٕ تیار آسان کِہیٖنۍ۔ یِمَن چھِ کٔمنِکیشن گیپ آسان، یِم چھِنہٕ ہٮ۪کان پانہٕ ؤنۍ اَصٕل پٲٹھۍ، پَنٕنۍ مسائل چھُنہٕ یہِ مٲلِس ماجہِ برونٛٹھ کَنہِ ترٛاوان، یہِ چھُ وۄپرَن برونٛٹھ کَنہِ ترٛاوان، سوشل میٖڈیاہَس پٮ۪ٹھ ترٛاوان، اور تَتہِ چھِ نفر آسان زاگہِ۔ تِم چھِ وٕچھان کٔمِس چھِ پرابلم اور تٔمِس نِش چھِ تِم ڈرٛگٕس ہٮ۪تھ گژھان، رَٹ سا ژٕ کر یہِ استعمال، یہِ گوٚوُے ژےٚ فری، ژٕ ہسا بَچَکھ۔ گوٚژھ تہِ ییٚلہِ نہٕ یِم پانہٕ ؤنۍ اَصٕل پٲٹھۍ آسَن، سُہ کَتھ باتھ آسَن نہٕ ہٮ۪کان کٔرِتھ، پَنٕنۍ جذبات احساسات آسَن نہٕ اَکھ أکِس ہٮ۪کان ؤنِتھ کِہیٖنۍ تہِ۔ گوٚژھ یہِ بَچہِ، مول موج اور بَچہِ، یِمَن کیٛاہ گوٚژھ، یِمَن گوٚژھ مضبوٗط تعلُق آسُن۔ ییٚلہِ یوٗسُف علیہ الصلوۃ والسلامَن خواب وُچھ، تیٚلہِ کٔمِس ووٚن سُہ؟ ووٚنُس، یا أبتِ، اے میانہِ بابہٕ صٲب، عزت سان، احترام سان۔ گوٚو أسۍ گژھو مٲلۍ پننٮ۪ن بچن خٲطرٕ تِتھۍ بنٕنۍ، تِم گژھن پنٕنۍ پرابلمز اسہِ وننہِ۔ لیکن ییٚلہِ نہٕ مٲلِس ماجہِ پننٮ۪ن بچن سۭتۍ یہِ تعلق آسہِ کِہیٖنۍ تہِ مضبوٗط، تِم کیٛاہ گژھن؟ تِم گژھن اتھ، یہِ چھُ بیٛاکھ وجہ بنان۔ اور یِتھے پٲٹھۍ بیٛاکھ یتھ، ییٚمہِ سۭتۍ فیملی سٲنۍ کمزور گژھِ اور پتہٕ ڈرگسن منٛز گژھِ، سُہ چھُ أتھۍ سۭتۍ تھاوان تعلق۔ سُہ گوٚو، اگر مول موجی آسہِ ڈرگس استعمال کران، امہِ سۭتۍ کیٛاہ گژھِ؟ بچہِ تہِ کتہِ زٮ۪ون؟ تِم ییٚلہِ مٲلِس ماجہِ وٕچھن ڈرگس استعمال کران، تِم تہِ کیٛاہ زٮ۪ون؟ تِم تہِ کرن نا تی۔ کۄکُر تچھان، پوٗت ہیٚچھان۔ ژٕ نا یعنی کۄکُر چھُ تچھان، پوٗت چھُ ہیٚچھان۔ ژٕ ما چھِ تِمن وَنان، یِتھ پٲٹھۍ کٔرِو، یِتھ پٲٹھۍ گوٚبرا، یِتھ پٲٹھۍ تٔچھِو؟ تِم چھِ تچھان کیٛاہ؟ تِتھے پٲٹھۍ ییٚلہِ مول موج آسہِ ڈرگسن منٛز، چرسس منٛز، ہُم تہِ کیٛاہ کرن؟ تِم تہِ وَنن، اَسہِ تہِ چھِ یِہوٚے زندگی گُزارٕنۍ، اَسہِ چھُ یہِ مٲلِس ماجہِ ہُنٛد یہِ حظ یہِ تھاوُن جٲری۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ اَسہِ، یِم چھِ مُختٔلِف وجوٗہات تَتھ سۭتۍ تھاوان، فیملی سۭتۍ، ییٚمہِ سۭتۍ سٲنۍ فیملی کمزور گژھان چھِ، اور یہِ نفر چھُ کیٛاہ، یہِ چھُ ڈرٛگسَن ہُنٛد شِکار پوٚتُس بَنان۔ ٹھیٖک چھا؟ یہِ اوس سٔتِم وجہ۔ اَصلَس منٛز چھُ ییٚتٮ۪ن ٲٹھِم لیکھِتھ، لیکِن چھُ یہِ کٔژِم؟ سٔتِم۔ اور ٲٹھِم وجہ، سُہ گوٚو کہِ میٖڈیاہُک اِنفلنس۔ حالانکہ اَسہِ آو سُہ سیلبرٹی کلچر اور باقٕے، لیکن ٲٹھِم وجہ سُہ گوٚو کیٛاہ؟ میٖڈیا، یُس تہِ میٖڈیا آسہِ، ٹی وی ٲسۍتن اور باقٕے یِم تہِ میٖڈیا چھِ، تَمیُک اِنفلنس، تَمیُک اثر۔ مےٚ ووٚنمو تۄہہِ تہِ، فِلمو ذٔریعہٕ اور ڈرامہو ذٔریعہٕ اور میوٗزِک ذٔریعہٕ۔ أمِس چھِ تِم آسان رول ماڈل، یِم کیٛاہ، یِم ڈرٛگٕس استعمال کران چھِ آسان، یِم پننٮ۪ن ریکارڈن منٛز ڈرٛگسن گلوریفاے کران چھِ آسان۔ یہِ ہسا چھِ زبردست، ہاں؟ چھِ آسان وَنان تِم پوٚتُس۔ مطلب، خودکُشی گلوریفاے کران چھِ۔ اکھ ریکارڈ اوس برونٛٹھ، تَتھ منٛز ٲسۍ تِم وَنان، "خودکُشی کر سا"، مطلب، تَتھ اوس مطلب یی۔ وۄنۍ ما وَنہٕ بہٕ سُہ۔ تِم ٲسۍ وَنان، برونٛٹھ حظ اوس یہِ 2006 منٛز، مےٚ باسان، 2005، 2006 منٛز، تَتھ اوس مطلب کیٛاہ؟ خودکُشی کر سا۔ اَکہِ دۄہ اوس اکھ لٔڑکہٕ، بہٕ اوسُس جیٚمہِ تَمہِ ساتہٕ پَران، سُہ اوس بوزان ریکارڈ، ووٚنُن، "ژےٚ کیٛازِ چھُکھ ریکارڈ بوزان؟" تہٕ ووٚن مےٚ، "اَتھ منٛز چھِ نصیحت آسان۔" اَتہِ لوٚگ یِہوٚے ریکارڈ اَمے ساتہٕ، تَتھ منٛز وَنان، "ژٕ کیٛاہ کٔرِو؟ خودکُشی کٔرِو۔" تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، یعنی اَمہِ ذٔریعہٕ۔ ٹھیٖک چھا؟ اور یِتھَے پٲٹھۍ کُنہِ ساتہٕ چھِ میٖڈیا ذٔریعہٕ مِس اِنفارمیشن پھٔہلان، یعنی مطلب وَنان چھِ، "ہے، یہِ ڈرٛگٕس کٔرِو سا استعمال، اَمہِ سۭتۍ چھُ زبردست صحت ٹھیٖک روزان، اَمہِ سۭتۍ یِیو تۄہہِ کیٛاہ طاقت ہسا یِیو تۄہہِ، تُہۍ ہسا بٔنِو مضبوٗط نفر۔" چھُنہ أمِس چھُ کُنہِ ساتہٕ، یعنی یِتھۍ نفر تہِ چھِ ڈرٛگٕس یِمن پھٔہلاوان آسان، تِم پھٔہلاوان نا یِمے چیٖز۔ یِتھ پٲٹھۍ ہُم چھِ پھٔہلاوان، وَنان چھِ، مطلب، ٹینڈولکر اوس گِنٛدان زبردست کرکٹ اوس نا، سُہ اوس پَتہٕ وَنان، "Boost is the secret of my energy." سٲری ٲسۍ گژھان دُکانَس پٮ۪ٹھ، تِم کیٛاہ ٲسۍ اَنان؟ بوٗسٹ۔ تِم ٲسۍ وَنان، اَمے سۭتۍ چھِ۔ ٹینڈولکر ما بَنیو بوٗسٹ سۭتۍ؟ ییٚمہِ ساتہٕ ٹینڈولکر لۄکُٹ بَچہٕ اوس، سُہ کیٛاہ اوس؟ تَمہِ ساتہٕ اوس نہٕ بوٗسٹ۔ ووٚن تٔمۍ، ہُہ ووٚن یِہوٚے اوس۔ یِتھَے پٲٹھۍ، تۄہہِ سَمجھ یِوان؟ یِتھَے پٲٹھۍ وۄنۍ ییٚلہِ یہِ سِگریٹ ڈٔبۍ ہاوِ اور کِنٛگ فِشَر ہاوِ اور باقٕے، ہاں، یہِ چھُ وَنان، نہ، بَس اَمے سۭتۍ چھُ۔ اَتھ کیٛاہ وَنان، ڈر کے آگے جیت ہے۔ سُہ کَمیُک ایڈوَرٹایز چھُ؟ ڈِو چھُنہ، یہِ چھُ وَنان، ڈر کے آگے جیت ہے، یہِ چھُ چٮ۪وان ڈِو اور پَتہٕ کَران ہاے وییَس آسان 140 کِلوٗمیٖٹر پٔر۔ پَتہٕ یُتھُے ژیٖر أمِس گژھان چھِ، پَتہٕ چھُ وَنان، یہِ کیٛاہ دٔلیٖل؟ یہِ چھُنہ، یہِ کیٛاہ وجہ چھُ؟ یہِ کیٛازِ یِوان اَتھ لاینہِ؟ اچھا، بیٛاکھ، ہاں، سپرائٹ بجھائے انلی پیاس، باقی سب بکواس۔ یہِ چھُ وَنان، بَس سپرائٹس تہِ بَس ترٛیش۔ چھُنہ وَنان؟ بوٗز، یہِ کیٛاہ وجہ چھُ؟ یِتھَے پٲٹھۍ ییٚلہِ أمِس وۄنۍ کانٛہہ یِہوٚے فِلمی ایٚکٹر اور کرکٹ پٕلیر وَنہِ، وَنہِ سا یِتھ پٲٹھۍ یِتھ پٲٹھۍ چیٖز ہسا چھِ آسان، ہاں، کر سا یہِ استعمال، أسۍ کیٛازِ چھِ اَصٕل کرکٹ گِنٛدان، تَتھ سا چھُ وجہ یہِ، أسۍ چھِ یِتھ پٲٹھۍ یِتھ پٲٹھۍ استعمال کران یِتھ کٔنۍ۔ گوٚو وجہ چھُ کہِ میٖڈیاہُک اِنفلنس۔ تَوَے چھُ یہِ، چھُنہ اَسہِ یہِ یوٗٹیوٗب ٲسۍتَن، چھُنہ مطلب یِم کھالان یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یعنی اَتھ چھُ زیادٕ زیادٕ، یعنی مدد کرُن اور یِمن حوصلہٕ افزٲیی کرٕنۍ اور لایکس اور شیئر اور سبسکرائب کرُن۔ کیٛازِ چھُ؟ یوٗتاہ أسۍ تَتھ لایک، شیئر، سبسکرائب کرو، تیوٗتاہ کیٛاہ پھٔہلہِ یہِ زیادَن لُکَن تام۔ ٹھیٖک چھا؟ گوٚو اگر ہُم پَنُن باطل پھٔہلاوان چھِ، أسۍ کیٛاہ چھِ؟ اَسہِ چھُ حق پھٔہلاوُن، رٕژر پھٔہلاوُن۔ اگر ہُم ڈرگ ایڈکشن پھٔہلاوان چھِ، یِم اَمِکۍ یعنی کارٕبٲرۍ چھِ آسان، اَسہِ کیٛاہ چھُ؟ اَسہِ چھُ تَتھ خلاف وَنُن کہِ یِم ہسا کٔرِو استعمال۔ تۄہہِ سمجھ یِوان؟ گوٚو ٹھیٖک، یہِ چھُ اَسہِ تران فِکرِ، یہِ چھُ کٔژِم؟ ٲٹھِم وجہ، سُہ گوٚو کہِ میٖڈیاہُک اِنفلنس۔ ٹھیٖک چھا؟ اور اَمہِ پَتہٕ چھُ اَسہِ نٔوِم، سُہ گوٚو کیٛاہ؟ فاینانشل ڈِسپیئر، یعنی مٲلی طور پر آسہِ یہِ پریشٲنی۔ چھُنہ نوجوان آسان آز، اَن ایمپلایمنٹ آسہِ أمِس، قرضہٕ آسٮ۪س، أمِس آسہِ نہٕ بِزنِس کرنُک موقعے مِلان مارکیٹس منٛز، کٲمٕے آسہِ نہٕ چلان۔ ٹھیٖک چھا؟ اَمہِ وجہ سۭتۍ کَتھ منٛز چھُ یہِ گژھان پوٚتُس؟ أمِس چھِ پتہ اَمہِ سۭتۍ مِلہِ مےٚ یہِ راحت۔ أمِس کیٛاہ گژھِ؟ یُتھُے أمۍ ڈرٛگٕس کٔرۍ استعمال، پَتہٕ کُس دِیہِ أمِس جاب؟ پَتہٕ کُس دِیہِ أمِس؟ تِم وَنَن، یہِ چھُ ڈرٛگ ایڈِکٹ، أسۍ کَتہِ دِموس؟ چھُنہ مطلب گژھان سانہِ سوسایٹی منٛز اَمہِ اعتبارٕ۔ گوٚژھ نہٕ گژھُن کینٛہہ، سُہ وٕچھو أسۍ پَتہٕ برونٛٹھ کُن، لیکِن گژھان چھِ یِمَے چیٖز۔ پَتہٕ یُتھُے یہِ ڈرٛگٕس استعمال کَران چھِ، اوتام اوس أمِس رۄپیہِ 100 توتہِ آسان چَندَس، وۄنۍ روزِ نہٕ أمِس سُہ تہِ۔ پَتہٕ نِیہِ لُکَن ہِنٛدۍ نَلکہٕ ژوٗرِ اور مسجدَن ہٕنٛز بَتہِ ژوٗرِ، چھُنہ نِوان یِم چیٖز؟ گَرِ نِوان مٲلِس ماجہِ ہُنٛد سۄن ژوٗرِ، تِہِنٛز کَمٲے ژوٗرِ، تِم کَران پَتہٕ شِکایت پُلیٖسَس منٛز، اَسہِ ہسا گٔژھ ژوٗر۔ سۄ پَتہٕ چھِ نَنان، سۄ کٔمۍ آسان کٔرمٕژ؟ پننی کٲنٛسہِ قریٖبیَن۔ وجہ کیٛاہ آسان چھُ گوٚمُت؟ سُہ چھُ آسان ڈرٛگسو مجبوٗر کوٚرمُت۔ گوٚو غرض چھُ یِہوٚے، فاینانشلی ییٚلہِ یہِ کمزور آسہِ، یہِ تہِ چھُ أمِس کُنہِ ساتہٕ وجہ گژھان، چھُ ڈرٛگسَن منٛز پٮ۪وان، لیکِن اَمہِ سۭتۍ چھُ پَتہٕ یعنی کَتھ غریٖبی ہِنٛدِس سایکلَس منٛز یِوان، یہِ چھُنہٕ اَمہِ منٛز پَتہٕ نٮ۪بَر نیران کِہیٖنۍ۔ اس لیے یہِ چھُ نٔوِم وجہ۔ اور دٔہِم وجہ چھُ، اَتھ کیٛاہ چھُ ییٚکیٛاہ دٔہِم؟ Drug mafia. یِم ڈرٛگٕس کاربار آسان یِم کران، تِم کیٛاہ یَژھان؟ تِم وَنان ڈرٛگٕس گٔژھۍ پھٔہلٕنۍ کِنہٕ نہ؟ اس لیے یہِ تہِ چھُ وجہ۔ اس لیے تِم چھِ کُنہِ ساتہٕ کیٛاہ کران؟ تِم بٲگراوان ڈایریکٹ فری، وَنان سا رَٹ سا یہِ گژھِ، یہِ گوٚو ژےٚ فری، یہِ کر ژٕ استعمال۔ گۄڈٕنِچ لَٹہِ چھِ أسۍ فری دِوان، دوٚیمہِ لَٹہِ تہِ دِوان أسۍ فری۔ اور کُنہِ ساتہٕ چھِ کیٛاہ چھِ تِم زبردست مارکیٹنگ کران، تِم چھِ آسان پیاران کہِ کپٲرۍ، ہا، یعنی کُس ہیٚکہِ اَمیُک یوٗز کٔرِتھ، سکوٗلن منٛز، کالجن منٛز وٕچھان، یُس مےٚ اوٚتام تۄہہِ ووٚنوُ، پریشٲنی وٕچھان کٔمِس چھِ، سوشل میٖڈیا أمۍ سُنٛد چیک کران، یہِ کیٛاہ چھُ اَتٮ۪ن شِیر کران، ایگزامُک سٹرٛٮ۪س کوٗتاہ چھُ، تِم کیٛاہ چھِ تٔتھۍ دوران کیٛاہ چھِ تِم کران کٲم؟ تٔتھۍ دوران چھِ تِم بٲگراوان۔ تۄہہِ وٕچھِو نا کم تَتہِ تِم ڈرٛگ ٲسۍ نا تِم بٲگراوان، تِمن اوس ڈرون کیمرا آسان سۭتۍ۔ یُتھُے تِمن کانٛہہ ڈرٛگ ہیٚنہِ اوس نا گژھان، تِمو اوس آسان ڈرون کیمرا تھوٚومُت ہیٚرِ، تِم ٲسۍ وٕچھان أمِس ما چھُ پتہٕ بیٚیہِ کانٛہہ سۭتۍ یُس اَسہِ رٔٹِتھ۔ خطرناک۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یِمے یِم چھِ کران۔ اور یِتھے پٲٹھۍ کیٛاہ چھِ یِم کران؟ کُنہِ ساتہٕ زبردستی کران، لڑٲے تُلان، جھگڑٕ کران، مجبوٗر کران کینٛہہ چیٖزو خٲطرٕ، تہٕ تَمہِ سۭتۍ چھُ کیٛاہ گژھان؟ یہِ حظ یہِ ڈرٛگسن منٛز گژھان۔ یا کُنہِ ساتہٕ کرپشن، کانٛہہ نفر ییٚمِس ڈرٛگس، یعنی ڈرٛگس ٲسۍ رُکاوٕنۍ، تٔمِس چھِ تِم پونٛسہٕ دِوان، سُہ چھُ پتہٕ کیٛاہ تِمن مدد کران۔ کُنہِ ساتہٕ چھُ یہِ تہِ گژھان۔ وٕچھ نا بوٚڑ، یعنی تِم یژھان نا سون کارٕبار گوٚژھ، یعنی یِہُنٛد کارٕبار چلان چھُ أتھۍ پٮ۪ٹھ کہِ لُکھ گژھن زیادٕ زیادٕ ڈرٛگ ایڈِکٹ بنٕنۍ، تِم کران یِمے چیٖز۔ گوٚو یہِ چھُ بیٛاکھ وجہ، اکھ ایکسٹرنل فیکٹر اکھ، یُس اَسہِ یہِ حظ یہِ اتھ منٛز پوٚتُس أکِس اِنسانس ڈرٛگسن کُن نِوان چھُ۔ ہمیشہِ چھُنہٕ أمِس اِنسانسٕے خطا آسان، کُنہِ ساتہٕ چھِ أمِس کیٛاہ باقٕے نفر زورے کرناوان، یا کُنہِ ساتہٕ ما رٹان أمِس، اللہ تعالیٰ بچٲوِن، زبردستی اور کرناونس یوٗز۔ ہیٚکہِ نا کُنہِ ساتہٕ یہِ وجہ تہِ ٲسِتھ۔ گوٚو اس لیے یہِ چھُ دٔہِم وجہ۔ اور کٔہِم وجہ، سُہ گوٚو کیٛاہ؟ لیک آف ہیلدی ہابیٖز۔ أمِس آسن نہٕ اصل عادات، یہِ آسہِ نہٕ اصل چیٖزن سۭتۍ پنُن پان آوُر تھاوان۔ ٹھیٖک چھا؟ اگر نہٕ یہِ اصل چیٖزن سۭتۍ تھاوِ پنُن نفس آوُر کِہیٖنۍ، نفس تھاوِ أمِس غلط چیٖزن سۭتۍ آوُر۔ آو سمجھ؟ یہِ آسہِ نہٕ پرٲنی، چلو کِتاب پرِ ہا، درسن منٛز گژھِ ہا۔ مثال کے طور پر کُنہِ ساتہٕ کانٛہہ فُٹ بال گِنٛدِ ہا، کرکٹ ہیٚکہِ نا گِنٛدِتھ؟ مےٚ اوس راتھ، بہٕ اوسُس کران راتھ ڈِسکس، ہے، کرکٹ چھِنہ آز گِنٛدان واریاہ۔ پتہٕ چھِ یِم کرکٹ گِنٛدُن چھا جٲیِز کِنہٕ ناجٲیِز؟ جٲیِز چھُنہ۔ لیکن اگر یِمو پونٛسہٕ لٲگۍ اتھ منٛز داوس، ہُمو تہِ کٔڑۍ پونٛسہٕ، یِمو تہِ کٔڑۍ پونٛسہٕ، یہِ چھُ پتہٕ زاربہٕ۔ لیکن اگر مثال کے طور پر گورنمنٹ طرفہٕ زن کانٛہہ ٹورنامنٹ نیرِ، ٹھیٖک چھا، تِم ونن ہے کٔرِو سا پارٹِسِپیٹ، پونٛسہٕ ما پیٚیہِ کَڑُن کِہیٖنۍ، یا رجسٹریشن فیٖس برن تِم، پتہٕ چھُ انعام کُس دِوان؟ بدل کانٛہہ نفر، تتھ چھُنہٕ پرواے۔ بُنیٲدی پٲٹھۍ کیٛاہ چھُ سُہ جٲیِز؟ کیٛازِ؟ اتھ منٛز ما کٔڑۍ یِمو پونٛسہٕ، ہُتھ پٲٹھۍ چھُ کیٛاہ سُہ گژھان؟ ہُتھ پٲٹھۍ کیٛاہ چھُ گژھان سُہ؟ اگر یِمے کڑن پونٛسہٕ، پتہٕ چھُ زینن وول نِوان سورُے تِموٕے پونٛسو منٛز، یہِ چھُ گژھان زارٕ۔ لیکن اگر وۄنۍ ہُتھ پٲٹھۍ گِنٛدان چھُ نا تُہۍ پانہٕ ؤنۍ گِنٛدان کُنہِ ساتہٕ، تتھ کیٛاہ ونان چھِو تُہۍ؟ فرینڈلی میچ چھِ آسان ونان، چھُنہ گِنٛدان، ہیٚکہِ نا گِنٛدِتھ، فُٹ بال گِنٛدِ، تتھ کیٛاہ پرواے چھُ؟ چھُنہ ٹھیٖک؟ ییٚلہِ یہِ اتھ سۭتۍ روزِ آوُر، ییٚلہِ یہِ پنُن پان تھٔکراوِ اتھ سۭتۍ، أمِس مِلہِ نہٕ فرصت ہوکُن گژھنس۔ پتہٕ اوس مےٚ ونان اکھ لڑکہٕ دوستٕے، ونان اوس، آز حظ چھُ لڑکہٕ کیٛاہ، سُہ گِنٛدِ کرکٹ تہِ، سُہ کرِ گۄڈٕ ڈرگس تہِ استعمال، پتہٕ وَسہِ سُہ ڈرگ استعمال کٔرِتھ کرکٹ گِنٛدنہٕ خٲطرٕ۔ کینٛہہ نفر چھِ تِتھۍ تہِ آسان، ییٚلہِ اَمِکۍ لت لٔج، تِمن چھُنہٕ اَمہِ بغٲر آے یِوان۔ لیکن غرض چھُ، یہِ بچایہِ أمِس کینٛژھس حدس تام، ییٚلہِ یہِ کیٛاہ کرِ، اصل عادات تھاوِ پانس، پرنُک، مطالعہ کرنُک عادت تھاوِ۔ آو سمجھ؟ اگر یوٗٹیوٗب تہِ کرِ استعمال، رٕتۍ رٕتۍ چیٖز وٕچھِ اتھ پٮ۪ٹھ، علماہن ہٕنٛدۍ درس وٕچھِ، کانٛہہ رُت کانٛہہ ساینٹِفِک ڈاکومٮ۪نٹری وٕچھِ، ییٚمہِ سۭتۍ أمِس علمس منٛز اضافہٕ گژھِ، چھُنہ؟ اور گرِکٮ۪ن سۭتۍ زندگی گُزارِ، یا گرِ چھُ آسان باغ، سُہ بنایہِ، تتھ وَیہِ پوش، درٛمُن وَیَس اصل پٲٹھۍ، تتھ آسہِ پوٚتُس مِشیٖن دِوان، چھُنہ؟ اوس تہِ اتھ سۭتۍ ییٚلہِ یہِ سبزی بنایہِ پننِس باغس منٛز، گوٚو امہِ سۭتۍ کیٛاہ گژھِ؟ یہِ روزِ نا آوُر اتھ سۭتۍ، گوٚو یہِ گژھِ نہٕ تنگ یِنہِ یہِ کِہیٖنۍ، کیٛازِ ییٚلہِ یہِ تنگ یِوان چھُ، یہِ چھُ وَنان وۄنۍ کپٲرۍ گژھٕ بہٕ؟ اور پتہٕ چھُ یہِ گژھان کتھ منٛز؟ یعنی پتہٕ أتھۍ ڈرگسس ژوٗنٛٹھس۔ تۄہہِ سمجھ یِوان؟ گوٚو رٕژ رَژھ سۭتۍ ییٚلہِ یہِ آوُر تھاوون أسۍ پَنُن نفس، أسۍ بَچو پانَے کَمہِ نِشہِ؟ شرٕ نِش۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ کٔژِم اوس؟ یہِ اوس وۄنۍ کٔہِم، ہا، نٮ۪صفَس منٛز چھُ اَتھ منٛز نمبر بٔہِم، اور یہِ کیٛاہ چھُ؟ یہِ چھُ کٔہِم۔ اور پَتہٕ گوٚو یِہوٚے تُرٛوٲہِم، یہِ تہِ گُزریو اَسہِ پَتھ کُن، سُہ گوٚو کلچرل نارملایزیشن۔ کُنہِ کلچرس منٛز چھِ ڈرگس یِوان کیٛاہ سمجھنہٕ؟ نارمل۔ اَتھ ہسا چھُنہٕ پَرواے کِہیٖنۍ۔ سُہ چھُنہٕ ییٚتہِ کینٛہہ، ییٚتہِ ما چھِ أسۍ کلچرلی چھِنہٕ ییٚتہِ کانٛہہ وَنان۔ آسہِ ما کانٛہہ مالہٕ، تِم آسان وَنان، اَتھ چھُنہٕ پَرواے کینٛہہ، چیٚیِو سٲری چرس، اَتھ نہ سا چھُنہٕ مسلہٕ کِہیٖنۍ۔ اگر تیُتھ ہیوٗ آسہِ، یہِ کَتہِ بَچہِ؟ ییٚلہِ یہِ أتھۍ ماحولَس منٛز آسہِ زِندگی گُزاران، یہِ وَنہِ، اَتھ چھُنہٕ پَرواے کِہیٖنۍ، گوٚو یہِ تہِ گژھِ اَتھ منٛز۔ گوٚو یِم چھِ وجوٗہات، یِمو کِنۍ اَکھ اِنسان کَتھ منٛز گژھان چھُ؟ ڈرگسن منٛز گژھان چھُ۔ لیکن یِم تہِ ؤنِو، أسۍ گٔے وۄنۍ آزاد اَمہِ سۭتۍ؟ یعنی مطلب، یا اہن سا، ژٕ کیٛازِ گوٚکھ ڈرگسن منٛز؟ مےٚ گٔے یِم وجہ۔ لیکن گوٚو، ژٕ کیٛازِ گوٚکھ؟ یعنی ژےٚ چھُے نا سُہ کیٛاہ؟ یعنی اختیار دیُتمُت اللہ تعالیٰ ہن، پننِس نفسس پٮ۪ٹھ قابوٗ دیُتمُت اللہ تعالیٰ ہن، ژٕ ہٮ۪ککھ گۄڈَے ؤنِتھ، نہ سا، بہٕ گژھٕ نہٕ اوکُن۔ وۄنۍ یِم تہِ اَسہِ یِم پٔرۍ نا یِم کازٕز، وجوٗہات، أسۍ گژھو حٮ۪س کرٕنۍ کہِ اَسہِ گژھِ نہٕ یِمو وجوٗہاتو منٛز کانٛہہ وجہ ڈرگسن کُن نیُن۔ گوٚو وجہ، یعنی اَتھ چھُ مقصد یِہوٚے پَرُن۔ اور اَمہِ پَتہٕ چھُ وۄنۍ کیٛاہ؟ کانسِکیُنسٕز، یعنی اَمِکۍ پوٚتُس نتائج کیٛاہ نیران چھِ، بُرٕ نتائج کیٛاہ نیران چھِ۔ ٹھیٖک چھا؟ گۄڈٕنیُکُے چھُ اَتھ منٛز لیوٚکھمُت کیٛاہ؟ یُس یہِ اِنڈِوِجوَل، بذاتِ خود یہِ فرد چھُنہ پانہٕ نفر، أمِس کم کم نۄقصانات گژھان چھِ۔ یُس یہِ فرد چھُ، أمِس کم کم نۄقصانات گژھان چھِ۔ تَتھ منٛز چھُ گۄڈٕنیُکُے کیٛاہ؟ Health deterioration. أمۍ سُنٛد صحت چھُ تباہ گژھان۔ یعنی سُہ چھُنہٕ کانٛہہ تہِ جسمُک أمِس سسٹم یُس نہٕ تباہ گژھِ۔ أمۍ سُنٛد نروس سسٹم، دٮ۪ماغس پٮ۪ٹھ اثر گژھان، أمۍ سٕنٛدِس ہارٹس پٮ۪ٹھ اثر گژھان۔ مےٚ ووٚنوٕ تۄہہِ اوٚتانی، ہارٹ اٹیک، ہاں، اَمِچ ریٹ چھِ زیادٕ کَمَن منٛز یِوان، ڈرگ ایڈکٹسن منٛز لَبنہٕ یِوان۔ أمۍ سٕنٛدِ کرٛیٚہہ نمازس پٮ۪ٹھ اثر گژھان، أمۍ سٕنٛدِس ڈایجسٹِو سسٹمس پٮ۪ٹھ اثر گژھان۔ یہِ نہٕ ہٮ۪کان پوٚتُس سوٗنٛچِتھ سمجھِتھ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ کٔمِس پٮ۪ٹھ چھُ یہِ اثر پٮ۪وان؟ أمۍ سٕنٛدِس صحتس پٮ۪ٹھ چھُ، فٲیدٕ چھُس واتان صحتس؟ نہ، نۄقصان گژھان، صحتٕے خراب گژھان۔ اور تۄہہِ بوٗزوٕ ٲدی حدیث، أمِس گژھِ پننہِ عمرِ متعلق سوال، وَن ژےٚ کَتھ منٛز کٔرٕتھ یہِ فنا؟ یہِ دی پتہٕ یِہوٚے جواب، مےٚ کٔر ڈرگسن منٛز۔ اللہ تعالیٰ دِیِو نجات۔ گوٚو ٹھیٖک؟ یہِ چھُ اکھ أمِس پٮ۪ٹھ پٮ۪وان اثر۔ دوٚیِم گوٚو، فاینانشلی چھُ أمِس پٮ۪ٹھ اثر پٮ۪وان۔ سیوٚدُے کتھا، یُس ڈرگسن منٛز گژھِ، ہُمن یِم أمِس ڈرگس پھٔہلاوان چھِ، تِمن کیٛاہ غرض چھُ آسان؟ تِمن چھُ غرض آسان، أسۍ زینو پونٛسہٕ، تَوَے چھِ گۄڈٕنٮ۪تھ فری دِوان۔ وۄنۍ یوٗتاہ پَتہٕ یہِ ڈرگس استعمال کَرِ، تیوٗتاہ چھُ أمِس زیادٕ زیادٕ ڈوز پٮ۪وان ضوٚرَتھ، تیوٗتاہ چھُ یہِ زیادٕ زیادٕ رقم دِنہٕ خٲطرٕ آسان تیار، اور فاینانشلی تہِ چھُ یہِ ختم گژھان۔ أمِس چھُ پَتہٕ پٮ۪وان، چھُنہ، أمِس چھُ پٮ۪وان مکان کٕنُن۔ تۄہہِ بوٗزوٕ نا سُہ کیس؟ یعنی تِم ٲسۍ بٲژ زٕ، تِم ٲسۍ دۄنوَے ڈرگس کران، اور یُس تٔمِس خاندارنہِ ہُنٛد مہر اوس، سُہ تہِ کُن تٔمۍ، اور تِمو ٲسۍ 10-13 لَچھ رۄپیہِ أتھۍ پٮ۪ٹھ خرٕچ ژھٕنمٕتۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو ٹھیٖک، فاینانشل سٹیبلٹی تہِ چھَنہٕ پَتہٕ أمِس روزان کِہیٖنۍ۔ تُہۍ وٕچھزیو، یعنی یُتھُے أسۍ پَران چھِنہ یِم اَکھ اَکھ چیٖز، تُہۍ وٕچھِو کہِ أسۍ چھا یَژھان یہِ اَسہِ سۭتۍ گوٚژھ یہِ گژھُن۔ صحت، یِم تہِ جسمٕکۍ سٲنۍ تان چھِ، تِم کیٛاہ گژھن سٲری؟ خراب۔ اور پونٛسہٕ تہِ روزِ نہٕ اَتھَس کٮ۪تھ۔ گوٚو زٕ۔ ترٛیٚیِم، عزتِ نفس تہِ چھُنہٕ پَتہٕ أمِس روزان، عزتٕے ختم گژھان۔ کیٛازِ؟ پَتہٕ ییٚلہِ نہٕ أمِس پونٛسہٕ آسہِ کِہیٖنۍ، یہِ کیٛاہ کَرِ پوٚتُس؟ ژوٗر کَرِ۔ یہِ کیٛاہ کَرِ پوٚتُس؟ بیٚچھِ۔ یہِ کیٛاہ کَرِ پوٚتُس؟ یہِ ہیٚکہِ پوٚتُس بدکٲری کٔرِتھ۔ کیٛازِ؟ أمِس چھِ پونٛسہٕ ضوٚرَتھ ڈرٛگسَن خٲطرٕ۔ اور أمِس چھُ سورُے عزتِ نفسٕے ختم گژھان۔ گوٚو، یہِ چھُ بیٛاکھ وجہ۔ اور یِتھَے پٲٹھۍ مورل ڈِگریڈیشن، أمۍ سُنٛد، یعنی سُہ کیٛاہ، مورلی تہِ چھُ یہِ ڈِگریڈ گژھان۔ أمِس منٛز چھُنہٕ پوٚتُس سُہ روزان، اَصٕل کیریکٹر چھُنہٕ أمِس روزان کِہیٖنۍ۔ اَوٕ یہِ چھُ پَتہٕ اَپُز وَنان، ژوٗر کَران چھُنہ أمِس چھِ پَتہٕ، أمِس وَنان، "ژےٚ کیٛاہ کوٚرُتھ، کَتھ خٲطرٕ چھِ یہِ پونٛسہٕ؟" أمِس چھِ فلٲنۍ چیٖزَس خٲطرٕ۔ کَمہِ خٲطرٕ چھُ یہِ کَران سورُے یہِ؟ ہُموٕے ڈرٛگسو خٲطرٕ۔ گوٚو، مورلی تہِ چھُ یہِ ختم گژھان۔ اور سپرچುول ایمپٹینس، یعنی روحٲنیت، سُہ دِلُک سکوٗن، سُہ تہِ چھُ سورُے ختم گژھان۔ أمۍ سُنٛد دِل چھُ خٲلی گژھان، أمِس چھُنہٕ پَتہٕ تَتھ منٛز سُہ اطمینان، سکوٗن اور رۄب سُنٛد محبت سُہ روزان۔ کیٛازِ شراب اور گندگی اور میوٗزِک اور حرام کٲری، یہِ تہٕ بیٚیہِ رۄب سُنٛد محبت گژھِ نہٕ أکسٕے دِلَس منٛز جمع۔ تۄہہِ سمجھ یِوان؟ یِم کٔمِس پٮ۪ٹھ چھِ یِم سٲری اثر پٮ۪وان؟ أمِس فردَس پٮ۪ٹھ، اِنڈِوِجوَلَس پٮ۪ٹھ۔ تۄہہِ سمجھ یِوان؟ وۄنۍ یُتھُے أسۍ یِم اثر پٔرۍ، یعنی پننہِ جایہِ کرو غور و فکر، أسۍ چھا یژھان کہِ یِم اثر گژھن اَسہِ پٮ۪ٹھ پیٚنۍ؟ نہ۔ اللہ تعالیٰ بچٲوِن أسۍ یِمو تمام اثراتو نِش۔ اللہ تعالیٰ تھٲوِن اَسہِ یِمو ساروٕے، یِمو ڈرگ ایڈکشنو، یِمو تمام ڈرگو نِش تھٲوِن اَسہِ اللہ تعالیٰ محفوٗظ۔ سٲنِس سوسایٹی تھٲوِن اَمہِ نِش محفوٗظ۔ یِم کٔمِس پٮ۪ٹھ چھِ؟ فردس پٮ۪ٹھ، اِنڈِوِجوَلس پٮ۪ٹھ۔ اَمہِ پتہٕ گوٚو فیملی پٮ۪ٹھ کیٛاہ اثر چھُ پٮ۪وان؟ وۄنۍ یُتھُے أمۍ پانہٕ کٔرۍ ڈرگس استعمال، أمۍ سٕنٛدِس گرس پٮ۪ٹھ کیٛاہ اثر پیٚیہِ؟ تَتھ منٛز چھُ اکھ کہِ گرٕ چھُ تباہ گژھان، فیملی بریک ڈاوُن، طلاق گژھِ، چھُنہ؟ یہِ دی پننہِ خاندارنہِ طلاق، یا خاندارنی وَنہِ أمِس، "مےٚ کیٛاہ کَرٕ؟ مےٚ ژھٕن سا خُلع دِ سا۔" یا اگر خاندارنی ٲس ڈرگس کران استعمال، أمِس شریٖک، خاندار ما تھاوِ أمِس پانس نِش؟ اور یِتھے پٲٹھۍ ڈومیسٹک وایلنس، یی اورٕ تہِ دی خاندارنہِ، شرٲبی اکثر کیٛاہ کران شرٲبۍ؟ یِوان اورٕ دِوان پتہٕ چوب، کیٛازِ تِمن چھُنہٕ پانس تام آسان، گوٚو یہِ دی خاندارنہِ چوب۔ اور لڑٲے جھگڑٕ، فیملی ڈسکارڈ گژھِ۔ آ سمجھ؟ گوٚو پتہٕ امیُک اثر کمن پٮ۪ٹھ پیٚیہِ؟ یِمن بچن پٮ۪ٹھ۔ گوٚو تباہ۔ اور فیملی، یِتھ پٲٹھۍ یِم پانہٕ گٔے نا أمِس اِکنامی ختم، فیملی تہِ گژھِ اِکنامِک ہارڈشِپ یی تِمن، تِمن تہِ گژھن کیٛاہ؟ ییٚلہِ یہِ سورُے اوس ڈرگسنٕے پٮ۪ٹھ استعمال کران، گرُک خرچہٕ کُس تُلہِ؟ کٕہٕنۍ تہِ۔ گوٚو گژھن تِم تَمہِ اعتبار تہِ گژھن تِم فاینانشلی تہِ گژھن تِم ختم۔ کیٛازِ یُتھُے یہِ وٕچھِو، یہِ چھُ ڈرگ ایڈِکٹ، یہِ چھُ خرچاوان، لیکن زیٖنِتھ چھُنہٕ ہٮ۪کان کِہیٖنۍ تہِ۔ تۄہہِ سمجھ یِوان؟ کیٛاہ چھُ؟ آ، فرقان شاہد کُس چھُ؟ آ، أسۍ چھِ کران نیٚبرٕ کَنہِ آلو ما۔ سمجھ آوا تۄہہِ؟ گوٚو یہِ فاینانشلی کیٛاہ چھِ گژھان یہِ فیملی کمزور؟ کیٛازِ یہِ چھُ ڈرگ ایڈِکٹ، یہِ چھُ خرچاوٲنی یوت، زیٖنِتھ چھُنہٕ یہِ ہٮ۪کان کِہیٖنۍ۔ اچھا، اور بیٚیہِ کیٛاہ چھُ فیملی پٮ۪ٹھ اثر پٮ۪وان؟ یِمن چھُنہٕ اکھ أکِس پٮ۪ٹھ بھروسہٕ روزان۔ ییٚلہِ یہِ دۄہے اَپُز وَنہِ، ییٚلہِ یہِ دۄہے دھوکہٕ دِیہِ، أمِس پٮ۪ٹھ کٔمِس روزِ پتہٕ بھروسہٕ؟ بھروسہٕ چھُ ختم گژھان۔ اور بیٛاکھ اثر، سُہ گوٚو کیٛاہ؟ یہِ چھُنہٕ پتہٕ پنٕنۍ ریسپانسِبلٹی ہٮ۪کان نِبٲوِتھ۔ ہر کٲنٛسہِ چھِنہ، خاندارس تہِ چھِ ذِمہٕ دٲری، خاندارنہِ تہِ چھِ ذِمہٕ دٲری، بچن چھِ پنٕنۍ ذِمہٕ دٲری مٲلِس ماجہِ مُتعلق۔ ییٚلہِ یہِ ڈرگسن منٛز پیوٚو، یہِ چھُنہٕ پنٕنۍ ذِمہٕ دٲری پتہٕ نِباوان کِہیٖنۍ۔ نتیٖجہٕ چھُ نیران کہِ یہِ سٲرٕے فیملی کیٛاہ چھِ گژھان؟ تباہ گژھان۔ اور دٔہِم یُس چھُ پتہٕ، سُہ گوٚو کیٛاہ؟ Inter generational impact. یعنی مطلب یُتھُے أمِس پانس پیٚیہِ نا اثر، امیُک اثر چھُ پتہٕ کٔمِس پٮ۪وان؟ أمِس سٕنٛدٮ۪ن بچن۔ یُس اَسہِ اوٚتانی ووٚن، اکھ وجہ چھُنہ گژھان ڈرگ ایڈکشنس منٛز پٮ۪نُک، ییٚلہِ أمِس مول موج آسہِ ڈرگ ایڈکٹ، تمیُک اثر چھُ أمۍ سٕنٛدٮ۪ن بچن پٮ۪ٹھ تہِ پٮ۪وان۔ گٔے یِم کتھ پٮ۪ٹھ پیٚیہِ یِم اثرات؟ فیملی۔ وٕچھِو پانس کۭتیاہ اثرات پیٚیہِ اور فیملی کۭژاہ تبٲہی چھِ گژھان۔ امہِ پتہٕ وٕچھِو تُہۍ امپیکٹ آن سوسایٹی۔ کتھ پٮ۪ٹھ اثر؟ سوسایٹی پٮ۪ٹھ کیٛاہ اثر پٮ۪وان چھُ؟ گۄڈٕنیُکُے امپیکٹ، انکریز اِن کرائم۔ جُرُم بڑنہٕ کِنہٕ جُرُم گژھن کم؟ ییٚلہِ ڈرگ ایڈکٹ بنن سوسایٹی منٛز، جُرُم کیٛاہ بڑن؟ وجہ چھُ ہُے، کیٛازِ؟ یِمن آسہِ نہٕ پونٛسے مِلان، یِم کرن ژوٗر، یِم کرن لوٗٹھ مار، یِم کرن لڑٲے جھگڑٕ۔ لیکن اسلام کیٛاہ چھُ کران اتھ برعکس پرموٹ؟ یعنی امن، سکوٗن۔ گوٚو یہِ چھُ بالکل اسلامس مخالف أمِس کاروٲیی کرناوان۔ اور دوٚیِم، پبلک ہیلتھ کرائسس۔ اَسہِ ووٚن نا، اَمہِ سۭتۍ چھِ باقٕے بٮ۪مارِ تہِ پھٔہلان۔ وٕچھِو تُہۍ، ییٚلہِ ڈرگ ایڈکٹ چھِ 10 لچھ یا 13 لچھ ڈرگ ایڈکٹ چھِ، ریہیبلٹیشن سینٹرز کۭتیاہ چھِ سٲنِس علاقس منٛز؟ تِم چھِ کم کینٛژھا۔ تِم چھِنہٕ ہٮ۪کان کوپ کٔرِتھ ہُمن سۭتۍ۔ تِم چھِ پانہٕ وَنان کہِ أسۍ نہ سا چھِ، اَسہِ چھِ یِوان تیٖتیٛاہ کیسز، ییٚتہِ چھِنہٕ وۄنۍ تیٖژاہ جاے تہِ۔ گوٚو، اَسہِ چھُ پٮ۪وان کیٛاہ، ایز سوسایٹی سٲنِس فاینانشل سسٹمس پٮ۪ٹھ چھُ بٔرڈن، بار پٮ۪وان۔ أسۍ خرچاوہو باقین رٕژرن پٮ۪ٹھ تِم پونٛسہٕ، چھُنہ، مجموعی طور پر ڈیولپمنٹل پروجیکٹس بنہن، لیکن تِم کتھ چھِ سٲری گژھان خرٕچ؟ یِمنٕے ڈرگ ایڈکٹن علاج کرنس سۭتۍ۔ گوٚو سوسایٹی تہِ کیٛاہ گٔے؟ یعنی بالکل سُہ ختم گژھان۔ پبلک ہیلتھ کرائسس، اَتہِ چھِ بٮ۪مارِ بڑان۔ تِمن بٮ۪مارٮ۪ن چھُ پتہٕ، چھُنہ، ییٚلہِ بٮ۪مار زیادٕ گژھان، کووِڈ چھُنہ، کووِڈ ییٚلہِ پھٔہلیو، اَتہِ کیٛاہ گٔے؟ کینٛہن مُلکن گٔے اِکنامی تباہ۔ وجہ کیٛاہ چھُ؟ اکھ گوٚو ہُہ کہِ پتہٕ ہیٚژ نہٕ کٲم کٔرِتھ، دوٚیِم گوٚو کہِ تِمن اوس نہٕ علاج کرُن۔ اَتہِ ٲسۍ نہٕ آسان تِم ہُم، آکسیجن اوس پٮ۪وان ضوٚرتھ، باقٕے باقٕے تِم ٲسۍ نہٕ تَتہِ آسان ایویلیبل۔ وۄنۍ ییٚلہِ پبلک ہیلتھ بٔرڈن چھُنہ بڑان، تَمہِ سۭتۍ تہِ چھِ اِکنامی کیٛاہ تباہ گژھان۔ اور یِتھَے پٲٹھۍ بیٛاکھ ترٛیٚیِم، سُہ گوٚو اِکنامِک سٹیگنیشن۔ سُہ چھُ أتھۍ سۭتۍ تھاوان تعلُق کہِ ییٚلہِ یِم ڈرگ ایڈکٹ چھِ بَنان سوسایٹی پٮ۪ٹھ بار بَنان، بوج بَنان، یِم چھِ، اَتِچ اِکنامی کیٛاہ چھےٚ رُکان۔ یہِ ہیٚکہِ نہٕ ؤرک فورسَس منٛز شٲمِل گٔژھِتھ، یہِ ہیٚکہِ نہٕ کُنہِ کمپنی منٛز، کُنہِ فیکٹری منٛز کٲم کٔرِتھ۔ کیٛازِ ییٚلہِ یِم ڈرگس کَرِ استعمال، یہِ گژھِ 11 بجہِ نیرِ یہِ اَمہِ نشہِ منٛز نٮ۪بر، 1 بجہِ نیرِ یہِ اَمہِ نشہِ منٛز نٮ۪بر۔ گوٚو وجہ گژھِ کہِ یعنی سٲنۍ یۄس یہِ معیشت چھِ، سۄ کیٛاہ گژھِ؟ سۄ گژھِ رُکِتھ۔ اور ژوٗرِم سوسایٹی پٮ۪ٹھ کیٛاہ اثر پٮ۪وان چھُ؟ Erosion of social fabric. Society یۄس گٔنٛڈِتھ چھَنہ آسان پانہٕ ؤنۍ، سُہ چھُ سورُے ختم گژھان۔ یِمن پانہٕ ؤنۍ یِم رِشتہٕ آسان چھِ، بھروسہٕ آسان چھُ، سُہ چھُ سورُے ختم گژھان۔ کیٛازِ؟ یِہوٚے ڈرگ ایڈکٹ چھُ پننِس ہمسایس ژوٗر کران، یِہوٚے چھُ کٲنٛسہِ نۄقصان واتناوان، یِہوٚے شرٲبۍ چھُ لُکہٕ ہٕنٛزِ کیٛاہ، کورِ پٮ۪ٹھ، تٔمۍ سٕنٛزِ ماجہِ پٮ۪ٹھ کیٛاہ، یعنی غلط نظرٕ تراوان اور غلط حرکات کران تٔمِس سۭتۍ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ سوسایٹی کمزور۔ یِمن گژھِ پانہٕ ؤنۍ یِتھَے پٲٹھۍ مورل ڈِکے۔ پتہٕ سٲنۍ کیٛاہ اخلاق اور باقٕے تِم تہِ چھِنہٕ صحیح پتہٕ روزان کِہیٖنۍ تہِ۔ گوٚو یِم گٔے سوسایٹی پٮ۪ٹھ اِمپیکٹ۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ، یعنی چھُنہ، اگر أسۍ غور و فکر کرو، کیٛاہ أسۍ چھا یِم چیٖز پننہِ سوسایٹی منٛز یژھان کہِ یِم گٔژھۍ گژھٕنۍ؟ ما چھِ یہِ، سُہ کُس یژھِ؟ سُہ چھُ احمق نفر، تٔمِس پزِ وۄتھُن، تٔمِس پزِ نیرُن، تٔمِس چھُنہٕ اَسہِ نِش بِہُن۔ کیٛازِ؟ تٔمِس توٚر نہٕ فِکرے، یعنی عقل چھِ وَنان أمِس، یعنی عقل کیٛاہ چھِ أمِس وَنان؟ عقل چھِ وَنان کہِ یِم خرٲبی چھِ، یِم گژھن کم گژھنہِ، ژٕ ہسا گوٚژھکھ رٕژرَس کُن گژھُن۔ یِم پَرِ نہٕ اَسہِ خرٲبی، یہِ چھُ اَسہِ مُختصر وَنان۔ نَتہٕ چھُ اَکھ اَکھ پویِنٛٹ ڈِٹیلٕڈ اور اَتھ پٮ۪ٹھ ہٮ۪کو پَتہٕ بیٚیہِ ؤنِتھ۔ وۄنۍ ییٖتیٛاہ نۄقصانات، تَوَے گژھِ غور و فِکر کَرُن۔ یُتھُے کانٛہہ آسہِ یِوان، اللہ تعالیٰ بچٲوِن، تیُتھ کانٛہہ موقعہٕ مِلیو کٲنٛسہِ ڈرٛگٕس پِلنٕے، یِم سٲری وجوٗہات گژھِ اَکھ اِنسان، یِم سٲری کانسِکوینسٕز گژھِ اَکھ اِنسان کیٛاہ ذہنَس منٛز تھاوُن، پَتہٕ وَنُن کہِ مےٚ پَزِ یہِ چوٗز کَرُن کِنہٕ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ اوس اَسہِ اَمِکۍ بُرٕ نتائج کیٛاہ چھِ۔ اور اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ ٲخری، سُہ گوٚو کیٛاہ؟ تُہۍ ٲسِو وۄنۍ وَنان کہِ ٲخری ہسا چھُ، وۄنۍ لَگہِ اَتھ کَمٕے ٹایم۔ وۄنۍ مۄکلیو۔ وۄنۍ چھُ ٲخری، سُہ گوٚو کیٛاہ؟ Prevention and cure strategies، یعنی مطلب أسۍ کِتھ کٔنۍ کَرو یہِ پرٛیوینٹ؟ آو سمجھ؟ اور بیٚیہِ کِتھ کٔنۍ کَرو، اگر کٲنٛسہِ گوٚو اَتھ منٛز، تٔمِس کِتھ کٔنۍ یی علاج کَرنہٕ، تَتھ خٲطرٕ کَم سٹریٹجیٖز چھِ۔ ٹھیٖک چھا؟ تَتھ منٛز کَم کَم طریٖقہ کار یِن استعمال کرنہٕ۔ گۄڈٕنیُکُے چیٖز چھُ تَتھ منٛز ایجوکیشن اینڈ ایویرنیس۔ گۄڈٕنیُکُے کیٛاہ چھُ کَرُن کٲم؟ علم، یعنی ایجوکیٹ کَرٕنۍ لُکھ۔ تۄہہِ سمجھ یِوان؟ لُکھ کیٛاہ کَرٕنۍ چھِ؟ ایجوکیٹ چھِ کَرٕنۍ لُکھ۔ اَکھ گوٚو مثال کے طور پر یِہوٚے اِسلامَس مُتعلِق، اِسلٲمی تعلیٖمات، تِمَن وَنُن کہِ نَشَس مُتعلِق کیٛاہ چھُ اِسلامَن ووٚنمُت۔ زانٕنۍ نا، پانہٕ تہِ زانو أسۍ نَشَس مُتعلِق کیٛاہ چھُ اِسلام اَسہِ وَنان، اللہ تعالیٰ ہَن کِتھ پٲٹھۍ چھُ نَشہٕ حرام کوٚرمُت، چھُنہ؟ اور بیٚیہِ یِمَن مُتعلِق تہِ تعلیٖم دِنۍ کہِ اَمِکۍ بُرٕ بُرٕ نتائج کیٛاہ نیران چھِ، یہِ کوٗتاہ خطرناک چھُ۔ اور بیٚیہِ ییٚمیُک تہِ کہِ یہِ کِتھ پٲٹھۍ چھُ یہِ اَٹیک چٲنِس یعنی نٔروَس سِسٹَمَس پٮ۪ٹھ کَران اور پَتہٕ ہٮ۪کَکھ نہٕ ژٕ کٔرِتھ قابوٗ۔ مطلب کانٛہہ کُنہِ جایہِ چھِ چڑٲے آسان وَسٕنۍ، أمِس چھِ وَنان ہے، یَتھ کیٛاہ وَنان، سپیٖڈ نہ بَڑٲے زِ نہٕ کِہیٖنۍ، پَتہ لَگی نہٕ برٛیک۔ یہِ چھُ وَنان ہے مےٚ کیٛاہ کَرِ، مےٚ چھِ زبردست برٛیک، ہاں، پاوَر برٛیک ہسا چھِ، تَتھ گژھِ نہٕ کِہیٖنۍ تہِ۔ یُتھُے پَتہٕ أمِس سپیٖڈ بَڑان چھِ، پَتہٕ چھَنہٕ لَگان برٛیک۔ تی چھُ أمِس ڈرگ ایڈکٹس گژھان۔ یہِ چھُ وَنان، ہے، بہٕ چھُس کنٹرولس منٛز، بہٕ چھُس کنٹرولس منٛز، لیکن یُتھُے کینٛہہ دۄہ چھِ گژھان، یہِ چھُ پتہٕ آوُٹ آف کنٹرول گژھان۔ یہِ چھُ وَنان پتہٕ، بہٕ ہسا رُکہٕ ہا، لیکن یہِ چھُنہٕ رُکان۔ تۄہہِ چھُ بوٗزمُت کٲشِر پٲٹھۍ چھِنہ وَنان تَتھ، تُہُنٛد کِنۍ چھا یہِ محاورٕ کاکُن ہاپُت چھُو تۄہہِ بوٗزمُت؟ آ، وَنان چھِ تَتھ، بہٕ چھُسَن یہِ یَلہٕ ترٛاوان، لیکن یہِ چھُنہٕ مےٚ یَلہٕ ترٛاوان۔ تی چھُ ڈرگ ایڈکشن گٔے سُہ۔ یہِ چھُ پَتہٕ وَنان، بہٕ ترٛاوٕ ہا نہٕ یَلہٕ، لیکن تٔمِس چھُ آسان أمِس روٚٹمُت، یہِ چھُنہٕ أمِس تھپھ ترٛاوان یَلہٕ۔ گوٚو، اَتھ مُتعلِق چھِ کَرُن اَسہِ کیٛاہ؟ پَنُن علم کَرُن حٲصِل اور پَنٕنٮ۪ن نوجوانَن تہِ سکوٗلَن منٛز اور باقیَن منٛز تِمَن دِنۍ زانکٲری اَمِچ کہِ ڈرٛگسو سۭتۍ کیٛاہ گژھان چھُ۔ کیٛازِ؟ جہالت چھِ تمام یِم تہِ پرٛابلِمٕز چھِنہ آسان، تمام یِم شر چھِ، تِہٕنٛز بُنیاد چھِ جہالت، لا علمی۔ اور لا علمی کیٛاہ چھُ علاج؟ یعنی جہالت چھِ اکھ بٮ۪مٲرۍ، اتھ چھُ علاج سوال۔ اتھ کیٛاہ چھُ علاج؟ سوال کرُن۔ فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر نہٕ علم چھُ، تُہۍ کٔرِو اہلِ علمن سوال۔ یِمن مجالسن منٛز یُن، جمعہس پٮ۪ٹھ، جمعہس منٛز ٹایمس پٮ۪ٹھ یُن۔ چھُنہ تیٚلے ہٮ۪کو نہ أسۍ علم، نتہٕ چھِ أسۍ یِوان جمعہس منٛز ونان چھِ أسۍ چھِ جمعہ نکھٕ والُن۔ 1 بجے آسہِ نٮ۪ماز، یہِ چھُ یِوان 5 مِنٹ کم 1۔ پتہٕ چھُ مولوی صٲب تہِ آسان کانٛہہ خطرناک، سُہ چھُ پتہٕ یِوان سادِ أکِس تام۔ چھُنہ کران کُنہِ ساتہٕ؟ آ، گوٚو غرض چھُ علم، علمٕکۍ، یِتھے پٲٹھۍ سنڈے کلاسن منٛز گژھُن۔ چھُنہ تۄہہِ سنڈے کلاس؟ مطلب، تُہۍ کوٗتاہ دوٗر چھِو یہِ؟ ہاں، کتہِ کتہِ چھِ گژھان؟ اننت ناگ، ہُتہِ کھنہٕ بل چھِ گژھان، معلم اکیڈمی چھَنہ؟ بیٚیہِ شیر باغ چھِ گژھان، تَتہِ کیٛاہ چھُ تَتھ ناو؟ ٹھیٖک چھا، کُس تہِ؟ آ، مرکز التربیہ، تَتہِ چھِ گژھان۔ بیٚیہِ کَتہِ چھِ گژھان؟ شیرپوٗرِ چھِ گژھان، چھِنہ تَتہِ تہِ عربِک پَرناوان اور باقٕے۔ بیٚیہِ؟ وحیٖدن، تۄہہِ چھُنہ پَتہ، تۄہہِ منٛز کُس کُس چھُ گژھان سنڈے کلاسَن منٛز؟ تَس اَتھٕ تُلِو تھوٚد۔ پوٗرٕ تُلِو حظ اَتھٕ تھوٚد، یہِ چھُ اوٚڑ کَتھ چھِ۔ آ، ٹھیٖک، تھٲیِو پَتھر۔ کُس کُس چھُنہٕ گژھان کِہیٖنۍ؟ تُلِو حظ اَتھٕ تھوٚد۔ کیٛازِ چھُو نہٕ گژھان؟ گژھُن چھُنہ؟ علم چھا حٲصِل کَرُن کِنہٕ کِہیٖنۍ؟ قرآن و سُنتُک علم چھُ حٲصِل کَرُن۔ ہفتَس منٛز چھِ 2-2.5 گٲنٛٹہٕ چھِ أمِس دِنۍ۔ دوٗر تہِ ما چھِ زیادٕ؟ مےٚ اوس پَتہ یہِ ما چھُ دوٗر زیادٕ۔ یہِ ما چھُ دوٗر، یہِ چھُ نزدیٖک۔ یہِ چھُنہٕ دوٗر۔ وۄنۍ چھُ یہِ ہفتَس منٛز اَکھ دۄہ کَڑُن، ؤریَس منٛز 52 آتھوار کَڑنہِ، تَتھ منٛز تہِ آسہِ أکِس دۄن آتھوارَن چھُٹی، آسہِ نا 50 آتھوار، 48 آتھوار، تُہۍ وٕچھِو کۭژاہ علمہٕ ہن گژھِ أکِس اِنسانَس حٲصِل۔ گوٚو سٲرسٕے یِمن بٮ۪مارٮ۪ن، یِمن پرابلمن چھُ علاج کیٛاہ؟ علم حٲصِل کرُن، قرآن و سُنتُک علم حٲصِل کرُن، بیٚیہِ یہِ اتھ مُتعلق تہِ علم کرُن حٲصِل کہِ امہِ سۭتۍ کم کم نۄقصانات چھِ، امہِ سۭتۍ کم کم نۄقصانات۔ ییٚلہِ أسۍ نۄقصاناتن مُتعلق علم کرو حٲصِل، تیٚلے بچو نا أسۍ۔ كيف يتقي من لا يدري ما يتقي؟ سُہ کِتھ کٔنۍ بچہِ، ییٚمِس نہٕ پَیی چھِ کہِ بچُن کمہِ نِش چھُ؟ تیٚلے بچہِ نا، ییٚلہِ أمِس ترِ فِکرِ امہِ سۭتۍ کم کم نۄقصانات چھِ گژھان۔ گوٚو تہِ اتھ مُتعلق چھُ اَسہِ، گوٚو یِہوٚے چھُ گۄڈٕنیُک اَسہِ۔ مثال کے طور پر اللہ تعالیٰ ہن فرموو، وَلَا تُلْقُوا بِأَيْدِيكُمْ إِلَى التَّهْلُكَةِ۔ اللہ تعالیٰ فرماوان، پَنُن پان مہٕ ترٛٲیِو پنٛنیو اَتھو سۭتۍ ہلاکتس منٛز۔ یُس یہِ ڈرگ ایڈکٹ چھُ آسان، یہِ کَتھ منٛز چھُ ترٛاوان پَنُن پان؟ ہلاکتس۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ گۄڈٕنیُک علاج چھُ یِہوٚے، گۄڈٕنیُک وے آوُٹ چھُ یِہوٚے کہِ أسۍ کَرو علم حٲصِل، أسۍ کَرو زانکٲری حٲصِل قرآن و سُنتس مُتعلق تہِ، یعنی قرآن و سُنتس منٛز کیٛاہ چھُ رۄبن فرمومُت اتھ مُتعلق اور رسول اللہ علیہ الصلوۃ والسلامو کیٛاہ فرموو اور بیٚیہِ کیٛاہ؟ بیٚیہِ یِم اَمِکۍ ایکسپٲرٹ چھِ۔ مثال، کُنہِ ساتہٕ دِمو کٲنٛسہِ ڈاکٹر صٲب یُس آسہِ اتھ سۭتۍ، یعنی یُس ڈرگ ایڈکشنس مُتعلق زانان آسہِ، تٔمِس دِمو دعوت، سُہ کرِ اتھ مُتعلق پروگرام، چھُنہ؟ سُہ پروگرام ہٮ۪کو نا مسجد منٛز کٔرِتھ؟ ہٮ۪کو نا کٔرِتھ؟ مگر تٔمِس گوٚژھ یعنی دیٖنُک فہم تہِ آسٮ۪س اور باقٕے تَمہِ لحاظ۔ تۄہہِ سمجھ یِوان؟ نتہٕ وَنہِ سُہ تِمن، ہے، ڈرگ نِش بچنہٕ خٲطرٕ میوٗزِک بوٗزِو سا۔ یہِ گوٚو پتہٕ بیٛاکھ پریشٲنی، ہے۔ گوٚو غرض چھُ کہِ گۄڈٕنیُک کیٛاہ چھُ یِہوٚے، گۄڈٕنیُک علاج کیٛاہ چھُ؟ گۄڈٕنیُک وے آوُٹ کیٛاہ چھُ؟ سُہ گوٚو کیٛاہ؟ ایجوکیشن۔ علم حٲصِل کرُن قرآن و سُنتُک اور ایویرنیس، پانہٕ ایویر روزُن کہِ اَمہِ سۭتۍ کم کم نۄقصانات گژھان چھِ۔ اَمے خٲطرٕ کوٚر اَسہِ یہِ پروگرام۔ دوٚیِم چیٖز، ییٚمہِ سۭتۍ اکھ اِنسان ڈرگسو نِش بچہِ، یعنی یِم نہٕ أمِس اتھ منٛز دِنہٕ وسنہٕ کِہیٖنۍ، سُہ کیٛاہ گوٚو؟ سٹرینتھننگ your ایمان، پنُن ایمان بناوُن مضبوٗط۔ ایمان ییٚلہِ أکِس اِنسانس مضبوٗط آسہِ، یہِ چیٖز، یہِ ایمان بچاوِ أمِس یِمو نِش۔ کیٛازِ؟ مثال، ییٚلہِ رسول اللہ علیہ الصلوۃ والسلام پٮ۪ٹھ گٔے نا نازل آیت، ہاں، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ پوٚر نا اَسہِ اوٚتام تام یہِ آیت؟ ییٚلہِ یہِ آیت گٔے نا نازل، صحابن اوس اَڑٮ۪ن کیٛاہ اَتھس کٮ۪تھ شراب، تِمو ژھُن سُہ دٲرِتھ۔ اَڑیو اوس ٲسس منٛز بوٚرمُت، تِمو لگوو سُہ بۄن۔ اَڑٮ۪ن اوس پھٔٹِس پٮ۪ٹھ تہِ ووٚتھمُت، رِوایتن منٛز چھُ آمُت۔ تِمو دیُت اوٚنٛگُل، تِمو کھول سُہ تہِ واپس۔ یہِ کَتھ بُنیادس پٮ۪ٹھ کھول تِمو؟ ییٚلہِ تِمن ایمان اوس۔ گوٚو یِہوٚے چھُ ایمان پنُن چھُ مضبوٗط کرُن۔ رۄبس مُتعلق گژھن نہٕ اَسہِ شکوک و شبہات آسٕنۍ۔ رۄب چھا؟ ؤنِو حظ۔ چھا کِنہٕ کِہیٖنۍ؟ لیکن سانٮ۪ن زندگین منٛز چھا؟ سانٮ۪ن زندگین منٛز چھا رۄب؟ یعنی کوٗشِش چھَنہ کرٕنۍ، سانٮ۪ن زندگین منٛز گوٚژھ رۄب آسُن۔ یعنی ییٚلہِ اَسہِ رۄب چھُ، تیٚلہِ گٔژھ سٲنۍ زندگی آسٕنۍ تِمو نِش ڈِفرنٹ، یِم وَنان چھِ رۄب چھُ یی۔ نتہٕ اگر أسۍ تہِ آسو تی کران، گوٚژھ تی ایمان پنُن چھُ أکِس انسانس کیٛاہ بناوُن؟ مضبوٗط بناوُن۔ ایمان پنُن چھُ مضبوٗط بناوُن۔ سُہ کِتھ کٔنۍ گژھِ ایمان، کِتھ پٲٹھۍ گژھِ مضبوٗط؟ علم حٲصِل کرنہٕ سۭتۍ، رۄبس ایمان منٛگنہٕ سۭتۍ۔ رسول اللہ علیہ الصلوۃ والسلام فرموو نا، ایمان چھُ تِتھ پٲٹھۍ پرٛانان، یِتھ پٲٹھۍ پلو پرٛون گژھان چھُ۔ اس لیے رۄبس ٲسۍزیو سوال کران، رۄبا میٲنِس ایمانس منٛز کر تجدیٖد، نویر اَن اَتھ ایمانس منٛز۔ گوٚو رۄبس گژھِ سوال کرُن، رۄب کٔرِن سٲنِس ایمانس منٛز تہِ تجدیٖد، رۄب أنِن سٲنِس ایمانس منٛز تہِ نویر۔ اس لیے ایمان پنُن ییٚلہِ مضبوٗط بناوو، یہِ ایمان تہِ بنہِ ٹھوٚر أمِس ڈرگ ایڈکشنس منٛز پٮ۪نس۔ ایمان کتہِ گژھِ مضبوٗط؟ ییٚلہِ مسجد منٛز یِیہِ، ییٚلہِ علماہن سۭتۍ یہِ جُڑِ، ییٚلہِ قرآن سُنتس سۭتۍ جُڑِ، تیٚلے گژھِ ایمان تہِ کیٛاہ؟ ایمان چھُنہٕ خام خیالو سۭتۍ مضبوٗط گژھان، ایمان چھُنہٕ زیب و زینت وٲلۍ پلو لاگنہٕ سۭتۍ مضبوٗط گژھان، ایمان چھُ دِلس منٛز راسِخ گژھان۔ آو سمجھ؟ یِتھ پٲٹھۍ سٲنۍ سلف ٲسۍ ونان، یتھ اُمتس منٛز کُس ساروی کھۄتہٕ افضل؟ رسول اللہ علیہ الصلوۃ والسلامن پتہٕ ابو بکر صدیق رضی اللہ عنہ۔ ونان ٲسۍ ابو بکر صدیق صٲب کیازِ، تِمو کیازِ لٔب فضیلت؟ ونان تِمو پٔر نہٕ کثرت سان نمازے یوت کینٛہہ، اور تِم ٲسۍ نہٕ کثرت سان روزے یوت تھاوان کینٛہہ، بلکہِ یہِ تِہنٛدِس دِلس منٛز راسِخ اوس گوٚمُت۔ سُہ کیٛاہ اوس؟ ایمان۔ اور رسول اللہ علیہ الصلوۃ والسلام سٕنٛز صحبت، اور یُس پتہٕ تتھ ایمان کِس بُنیادس پٮ۪ٹھ تِمو قربٲنی دِژ۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، مےٚ وول سارنٕے ہُنٛد حق نکھٕ، سوائے کٔمۍ سُنٛد وولُم نہٕ کِہیٖنۍ؟ ابو بکر صدیق صٲب رضی اللہ عنہ۔ کیٛاہ وجہ چھُ؟ یہِ چھُ ایمان۔ ییٚلہِ أسۍ ایمان مضبوٗط کرو، یہِ تہِ بنہِ کیٛاہ؟ گوٚو پننٮ۪ن بچن، وٕچھِو تُہۍ، یِم سٲنۍ بچہِ چھِنا، أسۍ کوٗتاہ پریشان چھِ گژھان، ہے، انگلش ہسا آے أمِس 100 منٛز 97، اردوٗ ہسا آیَس 98، ہے، یہِ ترٛٲیِوُن ٹیوٗشن کرنہٕ خٲطرٕ، أمِس ہسا چھُنہٕ میتھ تگٲنی، ایڈِشن نہ چھَس نہٕ تگٲنی۔ أمِس چھِ وَنان درس گوٚو مولوی صٲب، أمِس چھِ نوٗرٲنی قٲدۍ تگٲنی، وَنان، آ، دوٚپمَس، اَتھ کیٛاہ کَرُن چھُ؟ مگر اَسہِ چھُنہ پانے تران فِکرِ کہِ أسۍ کوکُن چھِ، سٲنۍ ترٛاے کوکُن چھِ، أسۍ چھا اسلامس کُن جُکِتھ کِنہٕ أسۍ چھِ کیٛاہ دُنیا پرست بنیمٕتۍ؟ اس لیے اگر أسۍ ڈرگسو نِش بچُن چھِ یژھان، تَتھ خٲطرٕ چھِ بیٛاکھ اکھ سٹریٹجی۔ اگر أسۍ پنٕنۍ بچہِ چھِکھ نہ یژھان بچاوُن، تَتھ خٲطرٕ چھُ ایمان۔ ییٚلہِ ایمان آسہِ، أمِس آسہِ پتہ رۄب چھُ وٕچھان، أمِس چھَنہٕ پتہٕ CCTVیَن ہٕنٛز ضوٚرَتھ۔ ہسا یہِ روزِ پانے، یہِ وَنہِ اللہ تعالیٰ چھُ وٕچھان، چاہے مےٚ کٕہٕنۍ مت وٕچھتن، مےٚ چھُ رۄب وٕچھان، یہِ بچہِ پانے۔ بچہِ نا؟ ییٚلہِ أمِس ایمان آسہِ، مےٚ چھِ فرشتہٕ زٕ، کرامن کاتبین، معزز فرشتہٕ، یہِ کتہِ گژھِ ڈرگسن منٛز؟ یہِ کتہِ وٕچھِ غلط چیٖز پوٚتُس موبایلس پٮ۪ٹھ؟ أسۍ چھِ وَنان، مےٚ آسہِ اوترٕ پٮ۪ٹھ پانٛژن شٮ۪ن جایَن یہِ سوال کوٚرمُت، اگر تۄہہِ فِلم آسیو وٕچھِنۍ، تُہۍ وٕچھوا پننِس کُٹھِس منٛز کِنہٕ کِچنَس منٛز؟ تۄہہِ منٛز زَن آسہِ کٲنٛسہِ فِلم وٕچھِنۍ، تُہۍ وٕچھِو پننِس کُٹھِس منٛز کِنہٕ کِچنَس منٛز؟ پننِس کُٹھِس منٛز۔ چُٹھکِنۍ تھٲیِو بنٛد کِنہٕ یَلَے؟ چُٹھکِنۍ کیٛاہ تھٲیِو؟ چھُنہ سیوٚدُے گژھان بنٛد۔ کیٛازِ؟ ہے، پاپہٕ گوٚژھ نہٕ اورٕ یُن، مٔمی گوٚژھ نہٕ اورٕ یُن، تِم وٕچھن۔ لیکن رۄب چھُنہ آسان أمِس تَتٮ۪ن تہِ وٕچھان۔ یہِ چھُ بٔلۍ وَنان، مےٚ رۄب چھُ وٕچھان، رۄبَس پٮ۪ٹھ چھُ مےٚ ایمان۔ پَتہٕ کیٛازِ چھُ تیٚلہِ گژھان اَتھ منٛز؟ ایمان گوٚو نا یِہوٚے یُس ژےٚ پَتہٕ گۄنہو نِش رُکاوِ، یُس ژےٚ پٔزۍ پٲٹھۍ ایمان گوٚو، یعنی یُس تُہۍ بوزان ٲسِو ٲدۍ۔ یقیٖن یُس تُہۍ بوزان ٲسِو ٲدۍ، یعنی مطلب أمِس گوٚژھ دِلَس منٛز پوٗرٕ قرار آسُن کہِ رۄب چھُ وٕچھان، فرشتہٕ چھِ۔ تیٚلے یُتھُے یہِ موبایل کھُلایہِ، یہِ وَنہِ اَتے، أمِس چھُنہٕ پَتہٕ کٲنٛسہِ ہٕنٛز وٕچھنٕچ ضوٚرَتھ کِہیٖنۍ۔ سمجھ چھا یِوان؟ گوٚژھ تُہۍ ایمان ییٚلہِ مضبوٗط کَرو، اَمہِ سۭتۍ بَچو أسۍ۔ یہِ چھُ بیٛاکھ پرٛیونٹِو سٹریٹجی، یہِ بَچایہِ أمِس کَمہِ نِش؟ ڈرگسو نِش اور تمام یِمو پریشٲنیو نِش۔ اور ترٛیٚیِم چھُ کہِ، یعنی building a strong family unit، پنٕنۍ فیملی ہُنٛد رِشتہٕ بناوو۔ اگر اَسہِ ووٚنو اوٚتام تام، اَمیُک نتیٖجہٕ کیٛاہ چھُ نیران؟ یعنی اکھ وجہ کیٛاہ چھُ؟ یعنی فیملی آسہِ نہٕ پانہٕ ؤنۍ مضبوٗط، گوٚو فیملی پنٕنۍ بناوو مضبوٗط، پننٮ۪ن بچن سۭتۍ کرو کیٛاہ؟ مضبوٗط تعلق قائم۔ رۄبن فرموو، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم، اے ایمان والیو، پنُن پان اور پنُن اہل و عیال بچٲیِوُن کمہِ نِش؟ نارٕ نِش۔ یہِ چھِ ذِمہٕ دٲری اَسہِ۔ گوٚو اَسہِ گوٚژھ نہٕ سۄ جنریشنل گیپ چھَنہ آسان، بَچہِ چھُ وَنان، ہتا میٲنِس باب صٲبَس کَتہِ آسَن یِم چیٖز پَتہ؟ یہِ چھُنہٕ پننِس مٲلِس رول ماڈل پننہِ خٲطرٕ سمجھان۔ گوٚو مٲلِس ماجہِ چھِ ضروٗرت کہِ تِم سمجھن، یعنی تِم کرن کیٛاہ؟ تِم کرن زانکٲری پانہٕ حٲصِل کہِ کِتھ پٲٹھۍ چھُ بچہِ دربدری منٛز گژھان، تاکہِ یہِ بچہِ دِیہِ نہٕ تِمن دھوکہٕ، اور بیٚیہِ لاگن تِم پننِس بچس سۭتۍ دوستانہٕ ماحول تھاوُن۔ ہۄ گیپ تہِ تھاوان، عزت احترامٕچ گیپ تہِ، لیکن ییٚلہِ تہِ کٲنٛسہِ أمِس بچس آسہِ پرابلم گژھان، سُہ گوٚژھ دوان دوان یُن کٔمِس نِش؟ پننِس مٲلِس ماجہِ نِش، مےٚ چھِ یِتھ پٲٹھۍ پرابلم سکوٗلس منٛز۔ نتہٕ چھُ سانٮ۪ن بچن سۭتۍ کیٛاہ گژھان؟ ایبیوٗز چھُنہ گژھان، چایلڈ ایبیوٗز، اللہ تعالیٰ بچٲوِن، چھُنہ؟ یہِ چھُنہٕ وَنٲنی۔ اگر کانٛہہ بچہِ چھُنہ گرٕ یِوان، سُہ چھُ وَنان مٲلِس یا ماجہِ، فلٲنۍ شخصن کوٚر مےٚ سۭتۍ یِتھ پٲٹھۍ معاملہٕ، تٔمۍ کوٚر مےٚ غلط پٲٹھۍ ٹچ، مثال کے طور پر، یِم دِوان أمِسٕے چوب۔ یِم چھِ أمِس بچس دِوان چوب۔ اگر أمِس اَمہِ کھۄتہٕ گژھِ نا پتہٕ پگاہ بوٚڑ مسلہٕ، یہِ وَنہِ نہٕ زٕہٕنۍ پننِس مٲلِس ماجہِ۔ چھُنہ، یہِ چھُ بٔڑ پرابلم، یعنی یِہوٚے یہِ چایلڈ ایبیوٗز چھُ آز بٔڑ پرابلم۔ اَتھ منٛز چھُ حساس أکِس اِنسانَس روزُن۔ گوٚو، ییٚلہِ أمِس کانٛہہ پرابلم گژھِ، یہِ گوٚژھ أمِس نِش ہٮ۪تھ یُن۔ یہِ گوٚژھ نہٕ ژوٗرِ تھاوُن۔ یہِ چھُ، یعنی پنٕنۍ فیملی چھِ بناوٕنۍ کیٛاہ؟ مضبوٗط۔ پننٮ۪ن بچن سۭتۍ چھُ مضبوٗط رشتہٕ تھاوُن، پننہِ فیملی سۭتۍ چھُ ٹایم دیُن۔ یہِ آسہِ نہٕ یورٕ گژھان گرٕ اور موبایلس سۭتۍ روزان، یہِ آسہِ نہٕ پننٮ۪ن گرِکٮ۪ن سۭتۍ ٹایم دِوان کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚژھ تہِ اَمہِ سۭتۍ تہِ بچہِ نا، ییٚلہِ یِمن پانہٕ ؤنۍ کمیونِکیشن روزِ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ بچن یِم کمو نِش؟ ڈرگ ایڈکشنس منٛز، ڈرگس منٛز پٮ۪نہٕ نِش۔ آوا سمجھ؟ کٔژِم اوس یہِ؟ ترٛیٚیِم۔ اور ژوٗرِم سُہ گوٚو کمیونٹی سپورٹ، سوسایٹی ہُنٛد سپورٹ تہِ گوٚژھ آسُن، چھُنہ؟ ایز سوسایٹی تہِ گژھو أسۍ سپورٹ اَتھ منٛز کَرٕنۍ، أسۍ گژھو پننہِ سوسایٹی ہِنٛدۍ کیٛاہ؟ فعال ممبر بَنٕنۍ۔ کیٛاہ ممبر؟ فعال مطلب یعنی ایکٹِو گژھو أسۍ بَنٕنۍ۔ أسۍ گژھو نہٕ، مطلب، یہِ آسہِ گژھان مسجد تام، پَتہٕ یِوان واپَس تہٕ اَژان لیفٹن۔ مسجد تام، پَتہٕ یِوان واپَس، اَژان لیفٹن۔ ٹھیٖک چھُ، أمۍ کٔر نیک کٲم، لیکن یہِ چھُنہٕ سوسایٹی ہُنٛد ایکٹِو ممبر۔ رسول اللہ علیہ الصلوۃ والسلام، "خیر الناس انفعهم للناس"، لُکو منٛز چھِ ساروی کھۄتہٕ بہتر تِم، یِم لُکن ساروی کھۄتہٕ زیادٕ نفع واتناوَن وٲلۍ آسَن۔ خبر مےٚ وَنیو تۄہہِ ہُتہِ یہِ کہانی، ہاں؟ مےٚ وُچھ نا پَتہٕ، تُہۍ ؤنِو نا، اَسہِ چھِ بوٗزمُت یہِ۔ یعنی مطلب سُہ اوس اکھ ساینٹسٹ اکھ اوس، وَنے مےٚ یہِ کہانی۔ تٔمۍ کٔر کٲم، تٔمۍ اوٚن بیول، کیٛاہ اوٚن؟ اکھ زبردست ورایٹی ہُنٛد بیول اوٚن تٔمۍ۔ أمۍ دیُت أکِس زٔمیٖندارَس یہِ، کیٛاہ دیُتنَس؟ ووٚنُس، "رَٹ سا زٔمیٖندارا، یہِ چھُے بیول، یہِ ؤوۍزِ پننِسٕے یوت زٔمیٖنَس۔ دٔچھِنۍ کھووٕرۍ دیٖزِ نہٕ یِمَن زٔمیٖندارَن کِہیٖنۍ تہِ۔" سُہ آو نا پَتہٕ ؤری گٔژھِتھ ساینٹسٹ، اَتہِ وُچھ تٔمۍ سارنٕے باغَن یِہوٚے بیول کھوٚتمُت۔ تٔمۍ ووٚن تٔمِس، ووٚنُس، "ژٕ چھُکھ بیقل، ژےٚ کیٛازِ دیُتُتھ یِمَن سارنٕے؟ مےٚ تہِ ژٕ زبردست۔" تٔمۍ ووٚنُس، ووٚنُس، "ژٕے چھُکھ بیقل۔" ووٚنُس، "اگر بہٕ یِمَن دِمہٕ ہا نہٕ کِہیٖنۍ تہِ، پانَس وَوہا بہٕ اَصٕل بیول، یِمَن اوس خراب بیول، اَتہِ گژھِ ہا پوٚتُس کرٛاس پالِنیشن، ہا؟ مےٚ تہِ نیرِ ہا نہٕ اَصٕل پیداوار، اس لیے مےٚ دیُت یِمَن تہِ، اَمہِ سۭتۍ درٛاو میون پیداوار تہِ اَصٕل۔" یہِ اوسمُت چھُ دانا نفر، چھُنہ اوسمُت؟ تِتھَے پٲٹھۍ اگر أسۍ وَنان چھِ سٲنۍ بَچہِ گٔژھۍ اَصٕل روزٕنۍ، أسۍ کَرو یِمَن گَرِ اَصٕل تربیت، لیکن پننہِ سوسایٹی پٮ۪ٹھ تھاوو نہٕ نظر، اَتہِ گژھن سوسایٹی منٛز سٲری بَچہِ خراب۔ سٲنِس بَچَس چھُ أتھۍ ماحولَس منٛز نیرُن، تِم تہِ کیٛاہ کَرَن أمِس؟ خراب۔ وُچھ، اگر أسۍ، یُتھُے أسۍ پننہِ سوسایٹی منٛز چھِنہ اَصٕل پٲٹھۍ قدم تُلان، یِمَن پٮ۪ٹھ اَصٕل خیال تھاوان، یا درسگاہ چلاوو ییٚتہِ، یا بَچہِ چھا گژھان درسگاہ کِنہٕ کِہیٖنۍ، ہُمۍ سُنٛد بَچہِ کیٛازِ چھُنہٕ یِوان، تٔمِس گژھو گَرٕ، یہِ ترٛاوُن یہِ بَچہِ درسگاہ، چھُنہ؟ تَمہِ سۭتۍ کیٛاہ گژھِ؟ اَکھ کَرِ رۄب، یا اَکھ گژھِ رۄب سُنٛد مدد تہِ اَسہِ شاملِ حال، اور بیٚیہِ چھُ اَسہِ یہِ سبب بَنان کہِ سٲنۍ بَچہِ تہِ روزَن صالح۔ پَگاہ چھُنہ أمۍ سٕنٛزے کورِ نیرُن نیٚبٕرۍ کِنۍ۔ اگر نہٕ یِمن لُکن ہٕنٛدٮ۪ن بَچَن ہٕنٛز تربیت ہُنٛد خیال تھوٚو کِہیٖنۍ، تِمَے لُکن ہٕنٛدۍ لٔڑکہٕ آسَن أمۍ سٕنٛزے کورِ پَگاہ پوٚتُس أمِس کُن بد نظر تُلان۔ وجہ کیٛاہ چھُ؟ یہِ آسہِ ہورٕ پانہٕ نٮ۪ماز پَران، وۄنۍ آسہِ سوسایٹی کیٛاہ گوٚو؟ تَلہٕ آسہِ بدکٲری ہُنٛد سبب یِہوٚے بَنیومُت، کیٛازِ أمۍ نِبٲو نہٕ پَنٕنۍ ذِمہٕ دٲری۔ گوٚو أسۍ گژھو سوسایٹی منٛز ذِمہٕ دٲری نِباوٕنۍ۔ بلکہِ أکِس علاقَس منٛز اوس سرینگر ڈسٹرکٹس منٛز، یہِ وٕچھو مےٚ نِوزَسٕے منٛز، کہِ تِمو بَنوو تَتہِ سوسایٹی منٛز، تِمو حظ کوٚر پَنٕنہِ جایہِ مَشوَرٕ، یُس تہِ ہسا ڈرٛگسَن منٛز پھَسہِ، أسۍ کَرو تٔمِس سُہ سوشل بایکاٹ۔ تۄہہِ سمجھ منٛز چھُنہ، یہِ تہِ چھُنہ اَکھ اثر پٮ۪وان اَمہِ سۭتۍ۔ گوٚو غرض چھُ، گوٚو کمیونٹی سپورٹ چھُ کَرُن، اَکھ أکِس مدد کَرُن، مضبوٗط روزُن پننہِ سوسایٹی سۭتۍ، چھُنہ روزُن الگ تھلگ زندگی نہٕ گُزارٕنۍ کِہیٖنۍ تہِ۔ یہِ چھُ اہم۔ آو سمجھ؟ رۄبَن فرمو، "والمؤمنون والمؤمنات بعضهم اولیاء بعض"، مومن مرد اور مومن زنہِ چھِ اَکھ أکِس مددگار آسان۔ تۄہہِ سمجھ یِوان؟ گوٚو أسۍ گژھو سپورٹ کَرٕنۍ اَکھ أکِس، تیٚلے چھا اَکھ لۄکٕٹ کٔنۍ ییٚلہِ بَجہِ کَنہِ چھِ کَران سپورٹ، اَتے چھِ سُہ کیٛاہ روزان؟ کھڑا روزان، دٔرِتھ روزان۔ گوٚو یہِ چھُ ڈرگ ایڈکشنَس بیٛاکھ اَکھ علاج، بیٛاکھ اَکھ پرٛیونٹِو میجر اَکھ۔ سُہ کیٛاہ گوٚو؟ أسۍ گژھو سوسایٹی تہِ کیٛاہ مضبوٗط بَناوٕنۍ، أسۍ گژھو کمیونٹی لیولہِ پٮ۪ٹھ تہِ اَکھ أکِس سپورٹ کَرُن۔ تۄہہِ سمجھ یِوان؟ حدیث منٛز آو نا، "المؤمن للمؤمن كالبنيان"، مومن چھُ مومنس خٲطرٕ کمہِ؟ اَکہِ عمارتٕچ حیثیت تھاوان، "يشد بعضه بعضا"، یہِ چھُ سپورٹ کران اکھ أکِس، چھُنہ کٔنۍ کران اکھ أکِس سپورٹ۔ یِتھے پٲٹھۍ۔ چھا یہِ کِنہٕ کِہیٖنۍ؟ چھا کِنہٕ کِہیٖنۍ؟ گوٚو ڈرگ ایڈکشن نِش بچنہٕ خٲطرٕ کیٛاہ چھُ بیٛاکھ ژوٗرِم؟ کہِ سوسایٹی منٛز گژھو أسۍ مضبوٗط روزٕنۍ۔ یِتھ پٲٹھۍ ہُم بناوان چھِ أڑۍ گینگ اور أڑۍ بناوان چھِ فلٲنۍ فلٲنۍ چیٖز، تُہۍ کیٛاہ چھِو اکھ گروپ بناوٕنۍ پننہِ جایہِ، تُہۍ گٔژھِو لُکن رٕژ رٕژ دعوت آسٕنۍ دِوان، ہے ڈرگس مہ سا کٔرِو استعمال۔ سُہ ہٮ۪کو نا کٔرِتھ؟ مطلب سکوٗلن منٛز چھِنہ کُنہِ ساتہٕ کرناوان، بناوان تِمن تِم پوسٹر، پتہٕ اتھس کیتھ دِوان، ہے نو ڈرگس، نیران یِم محلہٕ کِنۍ، وَنان ڈرگس مہ سا کٔرِو استعمال کِہیٖنۍ۔ بنہِ نا اکھ دعوت؟ گوٚو اس لیے یہِ چھُ بیٛاکھ، یہِ کٔژِم چھُ؟ ژوٗرِم۔ اور پوٗنٛژِم گوٚو، سُہ گوٚو کیٛاہ؟ سپرچُوَل کاونسلنگ، یعنی کاونسلنگ کرنا۔ وٕچھِو تُہۍ، کاونسلنگ چھِنہ گژھان کٲنٛسہِ، مطلب یَتھ گژھِ أمِس حظ، یُس سایکالجی، اَتھ منٛز سایکیٹرسٹ آسہِ یا سایکالجسٹ آسہِ، تٔمِس کیٛاہ گژھان چھِ کاونسلنگ کرٕنۍ، ژےٚ کیٛاہ پریشٲنی چھِ؟ اگر کٲنٛسہِ پریشٲنی آسہِ، سٹرٛٮ۪س آسٮ۪س، سُہ چھُ تٔمِس بوزان اور باقٕے پَتہٕ چھِ تٔمِس سٹریٹجیٖز تِم آسان، وَنان چھُس، ژٕ کِتھ کٔنۍ ہٮ۪کَکھ اَمہِ منٛز نٮ۪بَر نیٖرِتھ، تاکہِ أمِس پیٚیہِ نہٕ ڈرٛگسَن کُن گژھُن۔ لیکن یِم تِم سایکالجسٹ چھِنہ آسان، یِمَن نہٕ دیٖنُک فہم آسہِ پانہٕ کِہیٖنۍ تہِ، تِم چھِ أمِس وَنان، میوٗزِک گژھِ بوزُن، گٲنٛٹَس کھنٛڈَس کیٛاہ گژھِ بوزُن؟ میوٗزِک۔ آو سمجھ؟ یِتھَے پٲٹھۍ وَنَس باقٕے باقٕے چیٖز، ژٕ ٲسۍ یِتھ پٲٹھۍ کران، ہا؟ کاکد، ییٚلہِ شرارت آسہِ کھسان، ژٕ ٲسۍ زِ کاکد ژٹان، مثال کے طور پر۔ تہٕ لیکن اگر یہِ کٔمِس نِش گژھِ، تَوَے چھِ اسلامک سائیکالجی چھِنہ آسان، أمِس اگر اسلامُک فہم آسہِ، اَتھ مُتعلق چھِ کِتاب آمژٕ لیکھنہٕ، گوٚو یہِ ہیٚکہِ کیٛاہ أمِس کٔرِتھ؟ أمِس آسہِ نہ پتہ اسلام کیٛاہ چھُ وَنان، یہِ کَرِ أمِس تِمن چیٖزن کُن رہنمٲیی، یِم نہٕ اسلامس مُخٲلِف آسن کِہیٖنۍ۔ گوٚو ٹھیٖک، سپرچُوَل کاؤنسلنگ، یہِ چیٖز چھُ کَرُن۔ ٹھیٖک چھا؟ کیٛازِ رۄبن فرموو، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" اہلِ علمن پرٛژھِو اگر نہٕ تُہۍ پانہٕ زانان چھِو۔ اہلِ ذکر مطلب کیٛاہ گٔے؟ ایکسپرٹ۔ اتھ فیلڈس منٛز چھِ ایکسپرٹ آسان یِمے، یِم اَمِکۍ مٲہِر آسان چھِ۔ تۄہہِ سمجھ یِوان؟ اور بیٚیہِ چھُ سٲنۍ سوسایٹی چھِ آز کیٛاہ بنیمٕژ؟ سانہِ سوسایٹی منٛز چھِ پرابلم آز، بوزنہٕ خٲطرٕ چھُنہٕ کانٛہہ تیار کِہیٖنۍ۔ ما چھُ؟ سٲری چھِ وَنان، "بہٕ وَنہٕ ہا۔" تَوَے چھِ بوزَن والیو کھۄتہٕ کیٛاہ آسان زیادٕ آز؟ وَنَن وٲلۍ۔ چھُنہ آسان، سٲری چھِ وَنان ہر کانٛہہ۔ اور سوشل میٖڈیاہَن تہِ بَنٲے نا أسۍ تِتھی کہِ اَتھ منٛز چھُ زیادٕ پٮ۪وان وَننُے أکِس اِنسانَس کَمہِ کھۄتہٕ؟ بوزنہٕ کھۄتہٕ۔ یہِ چھُ وَنان، "میٛٲنی گژھِ، بٕے کَرٕ شِیر زیادٕ، باقٕے گژھِ کیٛاہ کَرٕنۍ؟ لایِک تہٕ سبسکرایب۔" چھُنہ؟ گوٚو اَتھ منٛز چھُنہٕ وَنان، یہِ چھُ وَنٲنی یوت، یہِ چھُنہٕ بوزنہٕ خٲطرٕ تیار آسان کِہیٖنۍ۔ یعنی أمِس چھُنہٕ کاؤنسلنگ خٲطرٕ کُنہِ ساتہٕ گژھُن تہِ کِہیٖنۍ، اگر أمِس پننہِ گرِکۍ اَصٕل پٲٹھۍ بوزَن أمۍ سٕنٛز پرابلم۔ تۄہہِ سمجھ یِوان؟ اَتھ پٮ۪ٹھ چھَنہ سۄ کِتاب لیٚچھمٕژ، ہاں، "یو are not listening" چھُ تَتھ ناو، کیٹ مرفی۔ نہ، تَتھ چھُنہٕ مطلب، تَتھ کِتابہِ چھُ مطلب، تُہۍ چھِو نہٕ بوزٲنی۔ تُہۍ چھِو نہٕ بوزان۔ وَنان سانہِ سوسایٹی منٛز چھِ یِہوٚے آز پرابلم، أسۍ چھِنہٕ اَکھ أکِس چھِنہٕ بوزان۔ کانٛہہ چھُ ہٮ۪وان کَتھ کَرُن، یہِ چھِ أمِس کَتھٕے نِوان ژٔٹِتھ۔ وجہ کیٛاہ چھُ آسان؟ یہِ چھُ آسان جلد باز، نہ سا بٕے کَرٕ ہا کَتھ مجلِس پٮ۪ٹھ، یعنی کانٛہہ چھُنہ آسان، کَتھٕ چھُ کَران، یُتھ سُہ مجلِس منٛز بیٚہہِ، باقٕے چھِ وَنان، "ہے خۄدایا، یہِ کَرِ نا ژھۄپہٕ، بہٕ تہِ کَرٕ ہا کَتھ"، مگر یہِ چھُنہٕ کیٛاہ؟ یعنی یہِ چھُنہٕ بیٚیِس دِوان کَتھ، یہِ چھُنہٕ۔ یِم چھِ یہِ کیٛاہ؟ یعنی یِمن چھِ آمٕژ مذمت یِتھٮ۪ن لُکن۔ یِمن چھُ فرمومُت کیٛاہ؟ الثرثارون، المتشدقون، یِم گٔلۍ بٔرۍ بٔرۍ کَتھٕ کَران چھِ۔ رسول اللہ علیہ الصلوۃ والسلام فرمومُت۔ یہِ چھُنہٕ اَصٕل کالٹی، بیٚیِس تہِ گوٚژھ موقعہٕ دیُن کَتھ کَرُن۔ لیکن وۄنۍ شیخ عثمان صٲب چھُ وَنان اَمہِ کِس شرحَس منٛز، ریاض الصالحینَس منٛز، لیکن اگر وۄنۍ کُنہِ جایہِ درس دِنہٕ خٲطرٕ گژھِ، اَتہِ مولوی صٲب، اَتہِ چھِنہ أمسٕے یوت کَتھ کَرنہِ۔ اَتہِ ما وَنو بہٕ تۄہہِ، ؤلِو وۄنۍ کٔرِو بیٚیہِ کانٛہہ ییٚتٮ۪ن کَتھ۔ اس لیے ییٚتٮ۪ن چھُ، یہِ تہِ ؤنِو، ییٚتہِ چھُ پانہٕ کَران گُتجہِ کَتھٕ، مےٚ چھُ وٕنکیٚس، بہٕ چھُس آمُت کَتھ کَرنہٕ خٲطرٕ یور، چھُس نا؟ اِنشاءاللہ۔ اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیٖق۔ گوٚو اس لیے سپرچُوَل کاؤنسلنگ، کاؤنسلنگ کَرو أمِس، اگر کٲنٛسہِ سٹرٛٮ۪س آسہِ، کینٛہہ آسہِ، تاکہِ یہِ گژھِ نہٕ یِمَن ڈرٛگسَن کُن کِہیٖنۍ۔ تہٕ اگر کٲنٛسہِ بَچَس گَرِ سٹرٛٮ۪س آسہِ، تٔمِس بوزو یہِ کیٛاہ وَنان چھُ۔ کینٛہہ تہِ پرابلم آسہِ، کانٛہہ بَچہِ ؤنۍ تَن کینٛہہ تہِ۔ آوا سمجھ؟ تُہۍ چھِو نا اوٚتام بوزان غالباً خبر۔ یہِ اوس نا وَنان کہِ اَکھ شخص آو، تٔمۍ ووٚن، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو بدکٲری ہُنٛد اجازت۔" یہِ بوٗزوٕ تۄہہِ اوٚتام درسَس منٛز؟ مطلب، بوٗز نیٚبرٕ کَنۍ تھوڑا۔ بدکٲری ہُنٛد دِیِو مےٚ اجازت۔ رسول اللہ علیہ الصلوۃ والسلام کیٛاہ ووٚن تٔمِس؟ روب کوٚرہوسہٕ؟ نہ کوٚرہوس، سُہ اوٚنُکھ اور سمجھووُکھ اور باقٕے۔ وۄنۍ أمۍ کٔمِس ووٚن؟ ساروی کھۄتہٕ برگزیدٕ شخصیتس چھُ وَنان، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو بدکٲری ہُنٛد اجازت۔" لیکن اَتہِ چھِ أسۍ تَران فِکرِ، تِمو کیٛاہ معاملہٕ کوٚر تٔمِس سۭتۍ؟ یا سُہ عارض، ییٚمۍ پِشاب کوٚر مسجدِ منٛز، تٔمِس سۭتۍ کیٛاہ معاملہٕ کوٚر رسول اللہ علیہ الصلوۃ والسلام؟ یِتھَے پٲٹھۍ چھُ کانٛہہ نوجوان کُنہِ ساتہٕ یِوان، سُہ چھُ تہِ وَنان یُس بالکل کُفُر آسان چھُ۔ اَکہِ دۄہ آو مےٚ نِش اَکھ لٔڑکہٕ، ووٚنُن، "ہے، بہٕ حظ وَنہو تۄہہِ کَتھ اَکھ، لیکن ییٚلہِ مےٚ تُہۍ حُکمِ کُفُر لگٲیِو۔" مےٚ ووٚنُس، "نہ، بہٕ لگاوَے نہٕ کینٛہہ۔" تٔمۍ ووٚن پَتہٕ تہِ تِہے زیادٕ رۄبَس مُتعلِق کینٛہہ معاملہٕ، رسول اللہ علیہ الصلوۃ والسلام مُتعلِق کینٛہہ معاملہٕ، لیکن صبرٕ سان پیوٚو تٔمۍ سُنٛد بوزُن۔ تۄہہِ سمجھ یِوان؟ نَتہٕ چھُ کانٛہہ نفر تیُتھ، سُہ وَنہِ، "ؤتھِو تھوٚد، أمِس کٔرِو لَتہٕ مُنٛڈ۔" سُہ گٔلِتھ، ہاں، گوٚو یہِ چھُ، مطلب، علماء چھِ آسان، تِمَن چھُ صبر آسان، تِمَن چھُ پَتہ آسان، أمِس چھُ لا علم چھُ یا جذبات چھِس یا کینٛہہ چھُس۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ اللہ تعالیٰ چھُ پَتہٕ تِمَن ہدایت کران۔ گوٚو غرض چھُ سپرچُوَل کاؤنسلنگ۔ اور شیٚیِم سُہ گوٚو کیٛاہ؟ رِپٮ۪نٹٮ۪نٕس، توبہٕ۔ توبہٕ کَرُن۔ توبُک دروازٕ چھُ یَلہٕ۔ کانٛہہ نفر وَنہِ، "ہے، مےٚ ووت وۄنۍ، بہٕ گوس وۄنۍ اَتھ منٛز، مےٚ اوس چرس چوٚمُت، مےٚ اوس شراب چوٚمُت، مےٚ اوس کیٛاہ تام دٔلیٖل گٔمٕژ۔" ژےٚ کیٛاہ کوٚرُتھ آز تام؟ مگر آز کر ژٕ مُصمم اِرادٕ، بہٕ ترٛاوٕ یہِ، اللہ تعالیٰ کٔری ژےٚ معاف۔ رۄب چھُ دۄہس منٛز کیٛاہ؟ پنٕنۍ دستہِ مُبارک کھُلاوان، تاکہِ راتھ کیُتھ یِمن گۄناہ آسن گٔمٕتۍ، تِمن کرِ رۄب معاف۔ اور رۄب چھُ راتھ کیُتھ پنٕنۍ دستہِ مُبارک کھُلاوان، تاکہِ دۄہلہِ یِم گۄناہ گار آسن، تِمن کرِ رۄب معاف۔ اس لیے اکھ انسان ہیٚکہِ کُنہِ تہِ وِزِ ہیٚکہِ نوِ سرٕ پنٕنۍ زندگی شروع کٔرِتھ۔ لیکن گارنٹی ما چھس ہُتھ پٲٹھۍ کہِ یہِ وَنہِ وَلہٕ 60 ؤری گٔژھِتھ کرو؟ نہ، أمِس چھُ وُنی کرُن۔ وٕنکیٚس آیہِ نا یتھ مجلس منٛز، اگر اَسہِ کانٛہہ تہِ غلطی آسہِ، چاہے یِمے ڈرگسن ہُنٛد یا چاہے بدل کانٛہہ، أسۍ کرو مُصمم ارادٕ کہِ أزکہِ پٮ۪ٹھ ہسا کرو پنُن پان چینج۔ یِہوٚے چھُ توبہٕ۔ ندامت گژھِ اَسہِ گژھٕنۍ کہِ نہ، اَسہِ چھُ غلط کوٚرمُت۔ یہِ اوس کٔمۍ تام سوال کوٚرمُت، یعنی اگر کانٛہہ سوشل میٖڈیاہَس پٮ۪ٹھ اوس کانٛہہ غلطی کران، وۄنۍ چھُ یہِ توبہٕ یژھان کرُن، کیٛاہ أمِس چھا تِم سوشل میٖڈیاہَس پٮ۪ٹھ تِم پوسٹ ڈِلیٖٹ کرٕنۍ؟ اگر مُمکِن آسہِ، تِم پَزَن أمِس کیٛاہ کرٕنۍ؟ ڈِلیٖٹ کرٕنۍ۔ لیکن اگر نہٕ مُمکِن آسہِ، تیٚلہِ پَزِ أمِس کیٛاہ وۄنۍ اصلاح کرُن؟ أمِس پَزَن تِم پوسٹ وۄنۍ کھالٕنۍ، یہِ ہسا بہٕ تَنہٕ پٮ۪ٹھ اوسُس وَنان سُہ اوس غلط، بہٕ ہسا چھُس رۄبَس معٲفی منٛگان، یِمَن ہسا کٔرۍزیو نہٕ فٔردَر شِیر۔ مگر کوٗشِش، تَوَے چھُ کانٛہہ چیٖز شِیر کرنہٕ برونٛٹھ گژھِ اکھ اِنسان سونٛچُن کہِ یہِ کوٚت کوٚت واتہِ۔ یہِ اوس نا وَنان، سُہ اوس وَنان سُہ اَکھ داعی اَکھ، وَنان اوس کہِ اَکھ نفر، تٔمۍ ٲس کٔرمٕژ کٲم، تٔمۍ ٲس سبسکرپشن رٔٹمٕژ تَمہِ ویب سایٹہِ ہِنٛز، یَتھ پٮ۪ٹھ حرام کٲری یِوان چھِ وٕچھنہٕ، ننٛگہٕ ناچ وٕچھنہٕ یِوان چھُ۔ سُہ گُزریو پوٚتُس۔ لیکن تٔمِس غالباً اوس تٔمۍ پننٮ۪ن دوستن خٲطرٕ تہِ سبسکرائب حض کوٚرمُت۔ تِم ٲسۍ تٔمۍ سٕنٛدِ مرنہٕ پتہٕ تہِ کیٛاہ؟ تٔمۍ سٕنٛدسٕے سبسکرپشن پٮ۪ٹھ حرام کٲری وٕچھان۔ سُہ اوس کیٛاہ؟ مٲنۍ تو، سُہ اوس زن قبرِ منٛزٕے وٕچھان۔ تٔمِس ٲسۍ نا سٲری تِم تِہِنٛدۍ گۄناہ کھسان۔ گوٚو یِہوٚے چھُ وٕچھُن۔ کانٛہہ چیٖز شیئر کرنہٕ برونٛٹھ وٕچھُن چھُ کیٛاہ، یہِ کوٚت واتہِ۔ توے چھُنہ أکِس حدیث منٛز آمُت کہِ یُس رسول اللہ علیہ الصلوۃ والسلام وٕچھ أکِس شخصس عذاب گژھان، تٔمِس کیٛاہ اوس عذاب گژھان؟ رسول اللہ علیہ الصلوۃ والسلام آو ہاونہٕ، تٔمِس ٲسۍ یَتھ منٛز ترٛاوان اَکھ شِشتٕر ٹُکرٕ یَتھ پرٛژِ منٛز، اور پَتہٕ ٲسۍ تٔمِس کھالان اَتھ لٔمِتھ کوٚتَن تام، یوٚتَن تام، پَتہٕ یوٚتَن تام، اور پَتہٕ یورٕ تہِ ٲسِس کھالان اوٚتتھٕے تام لٔمِتھ اَتھ پرٛژِ۔ پَتہٕ ییٖتِس کالَس یورٕ ٲسۍ نا تٔمِس کھالان، تیٖتِس کالَس اوس یورٕ بیٚیہِ ٹھیٖک گژھان، پَتہٕ ٲسۍ بیٚیہِ أمِس، أمِس چھُ یِہوٚے عذاب۔ پَتہٕ آو وَننہٕ کہِ أمِس کیٛاہ غلطی ٲس، یہِ اوس اَپُز وَنان، یُس سٲرسٕے اوس پھٔہلان۔ آفاقن اوس یہِ واتان۔ سُہ چھُنہ آز سوشل میٖڈیاہَس منٛز گژھان، یہِ چھُ فیس بُکَس پٮ۪ٹھ کانٛہہ چیٖز شیئر کران، سُہ چھُ اَپُز آسان، سُہ چھُ دُنیاہَس پھٔہلان۔ پَتہٕ کیٛاہ کَرِ؟ أمِس چھُ یِہوٚے وعیٖد۔ تَوَے سوشل میٖڈیاہَس پٮ۪ٹھ کانٛہہ چیٖز شیئر کرنہٕ برونٛٹھ چھُ أکِس اِنسانَس وٕچھُن، یِمو اونٛگجو سۭتۍ کیٛاہ کوٚرُتھ ژےٚ ٹایپ، اَتھ مُتعلِق گژھِ سوال۔ تۄہہِ سمجھ یِوان؟ گوٚژھ تۄہہِ توبہٕ کَرُن۔ توبُک دروازٕ چھُ یَلہٕ۔ توبہٕ نِش گوٚژھ نہٕ مایوٗس گژھُن اَکھ اِنسان۔ لیکن یہِ چھَنہٕ گارنٹی کہِ کَر واتی ژےٚ موت۔ گوٚژھ تۄہہِ وٕنی چھُ کَرُن مُصمم اِرادٕ، بہٕ ہسا کَرٕ أزکہِ پٮ۪ٹھ پَنُن پان چینج۔ یہِ بَچہِ چاہے کَتھ منٛز تہِ ٲسۍتن۔ ییٚلہِ یہِ مُصمم اِرادٕ کَرِ، پَتہٕ کَرِ یہِ تِم طریٖقہ کار تہِ اختیار، کِتھ پٲٹھۍ بَچہِ۔ ٹھیٖک چھا؟ اور سٔتِم سُہ گوٚو ریہیبلِٹیشن سینٹرز۔ چھِنہ ریہیبلِٹیشن سینٹرز، تَتہِ چھِ ایکسپٲرٹس آسان بِہِتھ، ڈاکٹرس آسان بِہِتھ، تِمن چھِ پتہ آسان کہِ کُس کوٗتاہ چھُ ڈرگسن منٛز پیومُت، تِم چھِ تٔمِس کُنہِ ساتہٕ کینٛہہ علاج خٲطرٕ کینٛہہ دوا دِوان اور باقٕے، ییٚمہِ سۭتۍ أمِس کیٛاہ ہُہ چیٖز مَشہِ۔ تۄہہِ سمجھ یِوان؟ اس لیے کانٛہہ اوس وَنان کہِ أسۍ حض چھِ کران یِم، مطلب، یِم اَسہِ ووٚن نا اَسہِ وٕنی مثال کے طور پر یِم کینٛہن چیٖزن ہُنٛد ناو، تِم چھِ گژھان ہورٕ میڈِسنس منٛز تہِ استعمال، تِم ہٮ۪کو استعمال کٔرِتھ کِنہٕ کِہیٖنۍ تہِ۔ یہِ چھُ بڑیو، یہِ چھُ فقہ کیو سوالو منٛز، یہِ چھُ علماہن پرٛژھُن۔ لیکن تَتہِ چھِ تِم اَمہِ قٕسمٕکۍ دوا کران استعمال، ییٚمہِ سۭتۍ تِمن پتہ چھُ آسان کہِ یہِ کرِ أمِس کھُنہِ منٛز، کڑِ یہِ أمِس نٮ۪بر۔ أکِس تِمن چھِ اکھ مُدت آسان، 3 رٮ۪تھ، 4 رٮ۪تھ، 6 رٮ۪تھ۔ اس لیے سُہ گوٚو ریہیبلِٹیشن سینٹرز یِم آسان چھِ، تور گژھُن۔ کیٛازِ تِمن چھِ ایکسپٲرٹ تَتہِ آسان بِہِتھ۔ رسول اللہ علیہ الصلوۃ والسلام فرمو، اللہ تعالیٰ ہن کٔر نہٕ کانٛہہ بٮ۪مٲرۍ یہِ حض یہِ نازل، سوائے اللہ تعالیٰ ہن کوٚر تَتھ شفا تہِ نازل۔ ییٚمۍ زون تہٕ تٔمۍ زون، ییٚمۍ نہٕ زون تٔمۍ زون نہٕ۔ یہِ چھُ فٲنی۔ ہر کُنہِ بٮ۪مارِ چھُ شفا، اَتھ منٛز چھِ ریسرچ کرنٕچ ضروٗرت۔ اور یِم اَمِکۍ ایکسپٲرٹ چھِ آسان، تِم چھِ تَتہِ بِہِتھ، تِم چھِ وَنان، اَسہِ نِش یِیِو، أسۍ کَرو تۄہہِ علاج۔ گوٚو، یہِ گژھِ ژوٗر۔ اَتھ منٛز چھُنہٕ کانٛہہ تہِ، یہِ حض یہِ من چھُنہٕ أکِس اِنسانَس۔ کٲنٛسہِ چھُ ژاس آسان، کٲنٛسہِ چھُ زُکام آسان، کٲنٛسہِ چھُ بدل کانٛہہ، سُہ چھا منٛدچھان کٲنٛسہِ زُکام دوا منٛگنَس، ژاسہِ دوا منٛگنَس؟ ما چھِ منٛدچھان؟ یا باقٕے بٮ۪مارِ چھِ آسان، اللہ تعالیٰ تھٲوِن اَسہِ سارنٕے محفوٗظ۔ یِتھَے پٲٹھۍ چھُ یہِ تہِ۔ أمۍ کوٚر گۄڈٕ، أمِس گٔے غلطی کہِ أمۍ کوٚر شروٗعَس منٛز یہِ، یُتھُے یہِ پھَسیو اَتھ منٛز، لیکن پَتہٕ چھُنہٕ یہِ ہٮ۪کان اَمہِ منٛز نیٖرِتھ۔ پَتہٕ چھُ أمِس گژھُن ایکسپٲرٹَن نِش، بیٚیہِ مُصمم اِرادٕ کَرُن، بہٕ ہسا بدلہٕ۔ یہِ تہِ چھُ اَکھ، یہِ گوٚو، یعنی یہِ گوٚژھ نہٕ، یہِ کٔمِس گژھِ، یہِ ریہیبلِٹیشن سینٹر کٔمِس خٲطرٕ چھُ؟ یہِ چھُ پَتہٕ علاج خٲطرٕ، یعنی یُس اَتھ منٛز پیوٚمُت آسہِ، سُہ گژھِ۔ یُس نہٕ وُنہِ پیوٚمُت آسہِ، اللہ تعالیٰ تھٲوِن محفوٗظ، تٔمِس چھِ ہُم چیٖز کَرٕنۍ۔ اگر تٔمِس کانٛہہ سٹرٛٮ۪س آسہِ، سُہ آسہِ گژھان کاوسلِنگ کرنہٕ خٲطرٕ، ٹھیٖک چھا، علماہن نِش، یا یِم اَمِکۍ ایکسپٲرٹس آسان چھِ۔ آوا سمجھ؟ گوٚو ریہیبلِٹیشن سینٹرز۔ اور ٲٹھِم سُہ گوٚو کیٛاہ؟ کیٛاہ چھُ لیکھِتھ؟ لافُل انٹرٹینمنٹ، یعنی حلال یُس انٹرٹینمنٹ آسان چھُ، پننِس پانس محظوٗظ کرنہٕ خٲطرٕ یِم حلال طریٖقہ کار چھِ اسلامس منٛز، تِم استعمال کرٕنۍ۔ مےٚ ووٚن نا تۄہہِ، گِنٛدِ، کرکٹ گِنٛدِ، فُٹ بال گِنٛدِ، مگر تَتھ منٛز گوٚژھ نہٕ حرام کٲری ہُنٛد پہلو آسُن کینٛہہ۔ بیڈمنٹن گِنٛدِ، ٹھیٖک چھا؟ بیٚیہِ کورِ چھِ کیٛاہ سَزَس گِنٛدان، چھِنہ سَزٕ، تُہۍ کیٛاہ چھِو تَتھ وَنان؟ یَتھ منٛز سُہ کَتٕر آسان چھِ، پَتہٕ بَناوان سُہ ڈَبہٕ، پَتہٕ پَکناوان تَتھ۔ کھانَن گِنٛدِ۔ اور ہُہ بیٛاکھ چھُنہ آسان سُہ کَترِ تھاوان، پَتہٕ لَگاوان تَتھ سُہ۔ ہاں، تُہۍ کیٛاہ چھِو تھاوان؟ کُل گوٚو گرم۔ أسۍ کیٛاہ تَتھ وَنان؟ سنتولیا۔ أسۍ چھِ تَتھ وَنان سنتولیا، کیٛاہ چھِ وَنان؟ ہُتھ کیٛاہ ووٚنوٕ تۄہہِ؟ کھانہٕ۔ ہُتھ چھِ وَنان أسۍ سَزلوٚم۔ تَتھ چھِ وَنان انگریزی پٲٹھۍ ہاپ سکاچ۔ چھِنہ وَنان؟ سَزلوٚم چھِ وَنان ہاپ سکاچ۔ گوٚو اس لیے بہرحال یعنی اَصٕل اَصٕل چیٖز حض ہیٚچھ، اَصٕل اَصٕل گیمہٕ گِنٛدِ، یِم نہٕ شرعی طور پر یہِ حض یہِ، یِم نہٕ شرعی طور پر غلط آسَن کینٛہہ۔ اَتھ پٮ۪ٹھ چھِ اَکھ کِتاب دارالسلام والیو انگریزی پٲٹھۍ چھپٲومٕژ، تَتھ چھُ ناو تَتھ کِتابہِ، کیٛاہ چھُ تَتھ ناو؟ حلال انٹرٹینمنٹ اِن اسلام، یُتھُے ہیوٗ۔ اسماعیل کامدار سٕنٛز کِتاب چھِ سۄ، اسماعیل دارالسلامٕچ یا IIPHٕچ چھےٚ سۄ، تَتھ منٛز چھُ لیکھِتھ کِتھ پٲٹھۍ ہیٚکہِ حلال طریٖقَس منٛز اَکھ اِنسان پَنُن پان خۄش کٔرِتھ، اینجاے کٔرِتھ۔ یِتھ پٲٹھۍ صحابہ ٲسۍ، صحابہ ٲسۍ ہٮ۪نٛد وٮ۪نٛد کھٮ۪وان، تِم کیٛاہ ٲسۍ پَتہٕ کَران؟ ہٮ۪نٛد وٮ۪نٛد ککریو سۭتۍ ٲسۍ تِم پتہٕ اکھ أکِس حظ گِنٛدان، لگاوان اکھ أکِس ہٮ۪نٛد وٮ۪نٛد ککرِ۔ تُہۍ چھِو نا بوٗزان، گوٚو کُنہِ جایہِ چکرس، پتہٕ چھِ یہِ آب لگاوان یِم لڑکہٕ۔ چھُنہ پانہٕ ؤنۍ۔ پتہٕ أڑۍ گژھان پوٚتُس کورِ لڑکہٕ یِکوَٹَے، پتہٕ کران تِم آبہٕ جمع۔ سُہ چھُنہٕ جٲیز۔ لیکن یعنی چھُنہ کُنہِ ساتہٕ سوِمِنٛگ کرنہٕ خٲطرٕ گژھان، ٹریکِنٛگ کرنہٕ، پتہٕ چھُنہٕ مگر تٔتھۍ سۭتۍ روزُن کینٛہہ۔ لیکن کُنہِ ساتہٕ ہیٚکہِ اکھ انسان یہِ چیٖز کٔرِتھ۔ تۄہہِ سمجھ یِوان؟ کٔژِم اوس یہِ؟ کٔژِم حظ اوس؟ ٲٹھِم۔ یِتھے پٲٹھۍ جِم ہیٚکہِ گٔژھِتھ۔ جِم گژھِ نا، مطلب، تَتہِ فِٹنٮ۪س خٲطرٕ۔ مگر پتہٕ یہِ جِم گژھِ سٹیرایڈس کرنہِ استعمال، پتہٕ چھِنہ أڑۍ کھٮ۪وان پتہٕ سُہ زہر تَتہِ بیٛاکھ، وَنان، مےٚ گوٚژھ جلدی جلدی وزن کھسُن اور بایسٮ۪پٕس ٹرایسٮ۪پٕس نیرُن۔ جِم کَمہِ خٲطرٕ گژھِ؟ فِٹنٮ۪س خٲطرٕ۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، "المؤمن القوی خیر و احب الی اللہ من المؤمن الضعیف وفی کل خیر۔" قوی مومن ہسا چھُ رۄبس زیادٕ ٹوٹھ کمزور مومن سٕنٛدِ کھۄتہٕ، لیکن دۄنوٕنی منٛز چھُ خٲر آسان۔ اکھ انسان گژھِ قوی بنُن، مضبوٗط بنُن۔ توے اوس عمر بن الخطاب صٲب ونان، "ننوورٕے تہِ ٲسۍزیو منٛزٕ پکان۔" یِم تہِ وۄنۍ محلس منٛز نیٖرِو ننوورٕے۔ ٹھیٖک چھا؟ تِم وَنان، "نہ، أمِس کیٛاہ دٔلیٖل چھِ گٔمٕژ؟" ییٚتہِ ما چھُ سُہ ماحول؟ نَتہٕ چھُ عربس منٛز شیخ عثیمین صٲب اوس نا محمد بن صالح بن عثیمین، تِم ٲسۍ گرِ پٮ۪ٹھ گژھان مسجد تام ننوٲرۍ۔ کیٛازِ تَتہِ چھِنہ سڑکہٕ تہِ تِژھے، ہاں؟ ییٚتہِ آسہِ أمِس گرٕ گٔژھِتھ کُنُے گوٚمُت کھۄرن۔ بیٚیہِ ٲسۍ تِم أڑ پار پَران گرِ پٮ۪ٹھ مسجد تام، یورٕ گژھان گژھان کۭژاہ پار؟ أڑ پار۔ گوٚو تیوٗتاہ ٲسۍ تِم پَکان ننوورٕے۔ گوٚو کُنہِ ساتہٕ ہیٚکہِ۔ تِم ٲسۍ وَنان، أمِس گژھنو کھۄر مضبوٗط۔ یِم روزن نہٕ ٲوِنۍ۔ آ، سمجھ؟ گوٚو یہِ چیٖز ہیٚکہِ اکھ اِنسان کٔرِتھ۔ اَصٕل اَصٕل اینٹرٹینمنٹ، ییٚلہِ یہِ پَنُن پان آوُر چھُنہ، اِسلام چھُنہٕ وَنان کہِ تُہۍ بِہِو سا بالکل دم کٔرِتھ اور شرارت تھٲیِو۔ نہ، بلکہِ اینجاے تہِ ہیٚکہِ اکھ اِنسان کٔرِتھ، لیکن تِم چیٖز یِم اَصٕل آسَن۔ گوٚو یہِ کٔژِم اوس؟ ٲٹھِم۔ اور نٔوِم، سُہ گوٚو رول ماڈلز۔ اَسہِ پَزَن پَنٕنۍ رول ماڈل بَناوٕنۍ صحابہ، تابعون، اتباع تابعین۔ گۄڈٕنیتھ ساروی کھۄتہٕ برونٛٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ ساروی کھۄتہٕ کامیاب شخص کُس چھُ یتھ دُنیاہس منٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امیُک اعتراف کوٚر غٲر مسلمو تہِ۔ أسۍ چھِنہ وَنان، أسۍ کیٛازِ گژھان فلٲنۍ تہٕ فِستٲنۍ پٕلیر خۄش؟ کیٛازِ تِم آسہِ پننِس فیٖلڈس منٛز زبردست مٲہِر، چھِنہ؟ اِنسان چھُ وَنان، ٹھیٖک۔ لیکن ساروی کھۄتہٕ کامیاب تریٖن کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ، التابعون، اتباع التابعین، ائمہ، یِم بٔڑۍ بٔڑۍ آے۔ آو سمجھ؟ تِم بناوٕنۍ پنٕنۍ رول ماڈل۔ تِمو کِتھ پٲٹھۍ کوٚر، سٹریس کۭتیاہ ٲسۍ تِمن، رسول اللہ علیہ الصلوۃ والسلامن کۭتیاہ مصائب ٲسۍ پٮ۪وان برداشت کرٕنۍ۔ گوٚو یہِ چیٖز چھُ أکِس اِنسانَس، ییٚلہِ اکھ اِنسان سلفن ہٕنٛز سٹوریٖز پرِ، أمِس کیٛاہ گژھِ؟ یہِ وَنہِ کہِ مےٚ کیٛاہ مسائل چھِ؟ یِتھ پٲٹھۍ تِمو کوٚر برداشت یہِ چیٖز، بہٕ تہِ ہٮ۪کہٕ آرام سان یِم برداشت کٔرِتھ۔ گوٚو ٹھیٖک، أسۍ بناووکھ پانَس خٲطرٕ رٕتۍ رول ماڈل۔ نَتہٕ اگر یہِ تِمنٕے نفرن بنایہِ رول ماڈل پنٕنۍ، یِم ڈرگ ایڈِکٹ آسن، تِم آسن چٮ۪وان پاو، یہِ چیٚیہِ پگاہ اوٚڑ کِلوٗ۔ چھُنہ، یہِ بنہِ نہٕ سیوٚدُے کتھا، یہِ پکہِ اکھ قدم، تٔمِس برونٛٹھ، أمِس چھُ کمپٹیشن۔ گوٚژھ تۄہہِ رول ماڈل گژھن رٕتۍ بناوٕنۍ۔ چھا ٹھیٖک؟ گوٚژھ یہِ کٔژِم چھُ؟ اور دٔہِم، سُہ گوٚو انووکنگ گاڈز ہیلپ۔ ٹھیٖک چھا؟ اللہ تعالیٰ سُنٛد مدد طلب کرُن۔ اللہ تعالیٰ سُنٛد مدد طلب کرُن۔ کیٛازِ؟ سورُے خٲر کٔمۍ سٕنٛدِس دستہِ مُبارکس منٛز چھُ؟ رۄبہٕ سٕنٛدِس۔ اور تمام شرو نِش بچاون وول کُس چھُ؟ رۄب۔ اسی خٲر منٛگو تٔمِسٕے اور شر نِش منٛگو تٔمِسٕے پناہ۔ اگر نہٕ تۄہہِ أزکہِ درسہٕ منٛز کِہیٖنۍ تہِ آسہِ سمجھ آمُت، تُہۍ ؤنِو رۄبس، "رۄبا، مےٚ آو نہٕ سمجھ، لیکن ژٕے تھاوان چھُکھ تمام شرو نِش محفوٗظ، مےٚ تھٲیزِ امہِ شرٕ نِش تہِ محفوٗظ، سٲنۍ سوسایٹی تھٲیزِ امہِ شرٕ نِش محفوٗظ، اَسہِ توٚرُے نہٕ کِہیٖنۍ فِکرِ۔" چھُنہ؟ اگر نہٕ کِہیٖنۍ تہِ ترِ فِکرِ، گوٚژھ تہِ اکھ اِنسان دُعا، یُس دُعا نِش گوٚو نا محروٗم، سُہ گوٚو پٔزۍ پٲٹھۍ محروٗم۔ گوٚو دُعا کرُن، کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، "احرص علی ما ینفعک واستعن باللہ"، ژٕ روز حریص تتھ پٮ۪ٹھ یُس ژےٚ نفع واتناون وول چیٖز آسی، اور مدد منٛگ کٔمِس؟ اللہ تعالیٰ ہس۔ گوٚو پانہٕ تہِ چھِ محنت کرٕنۍ، پانہٕ تہِ چھِ اسباب اختیار کرٕنۍ، مگر سۭتۍ چھُ مدد کٔمِس منٛگُن؟ اللہ تعالیٰ ہس۔ سُے بچاوِ اَسہِ یِمو تمام چیٖزن نِش۔ اور کٔہِم، یہِ آو تۄہہِ، اوٚتام ووٚن مےٚ ریہیبلِٹیشن سینٹرز، ییٚتٮ۪ن چھُ وۄنۍ لیکھِتھ ریہیبلِٹیشن اینڈ ٹریٹمنٹ، مطلب سینٹر چھِ تَتٮ۪ن، لیکن پتہٕ چھُنہ گژھُن تہِ تور۔ أمِس گژھِ نا فیملی پنٕنۍ سپورٹ کرٕنۍ، اہن سا، ژٕ گژھ تور، ژٕ کر پنُن پان ریہیبلِٹیٹ، اگر ژٕ اتھ مُصیبتس منٛز آمُت چھُکھ۔ گوٚو ییٚلہِ یہِ اَسہِ ووٚن نا گۄڈٕنیتھٕے، عصرٕ برونٛٹھ اَسہِ ووٚن کہِ ٹریٹمنٹس منٛز تہِ چھُ أمِس کیٛاہ پنُن اکھ رول آسان، ییٚلہِ یہِ گۄڈٕ سمجھِ مےٚ چھِ پرابلم، اور پتہٕ گژھِ یہِ اتھ ٹریٹمنٹ کرنہٕ خٲطرٕ۔ ییٚلہِ نہٕ یہِ پرابلم یہِ سمجھِ تہٕ یہِ ہیٚکہِ نہٕ پتہٕ تیٚلہِ ٹریٹمنٹ خٲطرٕ تہِ گٔژھِتھ کِہیٖنۍ۔ آوا سمجھ؟ گوٚو ریہیبلِٹیشن اینڈ ٹریٹمنٹ۔ اور بٔہِم، سُہ گوٚو کیٛاہ؟ Purification of heart. اتھ کُن کریو مےٚ اشارٕ گۄڈے درسہٕ کہِ بِگنِنگ منٛز۔ دِل پنُن چھُ صاف تھاوُن، پنُن دِل چھُ قلبِ سلیم بناوُن، یہِ چھُ تیوٗتاہ مضبوٗط بناوُن، اتھ منٛز گژھن نہٕ فتنہٕ دٲخل گژھٕنۍ، اَسہِ گوٚژھ نہٕ اتھ پٮ۪ٹھ باقٕے کانٛہہ اِمپیکٹ کرُن کینٛہہ۔ یِتھ پٲٹھۍ چھُ ابن القیم رحمۃ اللہ علیہ ونان چھُ کہِ مےٚ ووٚن پنُن اُستاد شیخ الاسلام ابن تیمیہ صٲبن کہِ پنُن دِل مسا بناو ژٕ سپنج، چھُنہ آسان سپنج، یُس تَس کانٛہہ تٕژھ حظ تٕژھ چھُنہ آسان، اگر أسۍ کُنہِ جایہِ تھاوو آبَس پٮ۪ٹھ، سُہ کیٛاہ کران چھُ؟ اَسہِ چھُ گژھان ہوٚکھ یہِ وۄنۍ۔ اگر سُہ نجاستَس پٮ۪ٹھ تھاوو، سُہ کیٛاہ گژھان چھُ؟ خۄشِک چھُنہ گژھان کُنہِ تہِ پٮ۪ٹھ، شرابس پٮ۪ٹھ تھاوو سُہ کیٛاہ چھُ چٮ۪وان سُہ تہِ۔ وَنان دِل مہٕ بنٲیِو سپنج کینٛہہ، دِل بنٲیِو شیٖشہٕ۔ یعنی یہِ گوٚژھ نہٕ ہر کانٛہہ چیٖز جذب کرُن، بلکہِ یہِ گوٚژھ وٕچھُن، یہِ گوٚژھ رِفلیکٹ تہِ کرُن اوٚڑ۔ نٮ۪بر چھکُن، یُس نہٕ أمِس ضروٗرتُک چیٖز آسہِ، یہِ گوٚژھ نہٕ سُہ قبوٗل کرُن۔ گوٚو یوٗتاہ مضبوٗط گژھِ یہِ دِل بنُن۔ گوٚو یہِ ہیٚکہِ نہ سُہ، یُس ییٚمِس دِلٕے آسہِ کیٛاہ بٮ۪مار، دِلس چھِنہ ترٛےٚ قٕسم، اکھ گوٚو زِندٕ دِل، بیٛاکھ گوٚو یہِ حظ یہِ بٮ۪مار دِل، بیٛاکھ گوٚو مۄردٕ دِل۔ ییٚمِس دِل مۄردٕ یا بٮ۪مار آسہِ، سُہ کَتہِ کَرِ مُقابلہٕ؟ تٔمِس چھِ پَتہٕ بیٛاکھ بٮ۪مٲرۍ یِوان، سُہ چھُ آلریڈی ڈیفِشَنسی آسان تٔمِس اِمیوٗن سِسٹَمَس منٛز گوٚمُت، سُہ چھُنہٕ ہٮ۪کان پَتہٕ مُقابلہٕ کٔرِتھ۔ تَوَے پنٛنِس پیوٗرِفِکیشَن آف ہارٹ، دِلَس پنٛنِس کیٛاہ کَرُن چھِ؟ پیوٗرِفاے کَرُن، صاف کَرُن۔ کیٛازِ ییٚلہِ دِل صاف گژھِ، تیٚلے کیٛاہ گژھِ؟ تیٚلے گژھن أمۍ سٕنٛدۍ تمام زِندگی سۭتۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ کٔژِم؟ 12ہِم۔ 12ہِم چھُنہ؟ 13ہِم، سُہ گوٚو سیٖکِنٛگ رایچِیَس کمپنی، رٕژ صحبت اختیار کرٕنۍ۔ رٕژ صحبت اختیار، رٕتۍ سٲتھی اختیار کرٕنۍ۔ کیٛازِ یِہوٚے اَسہِ ووٚن نا، المرء علی دین خلیلہ، شخص چھُ آسان پننِس دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ۔ وٕچھِن سا تۄہہِ منٛز کانٛہہ کہِ سُہ کٔمِس سۭتۍ چھُ پنٕنۍ دوستی تھاوان۔ گوٚو دوستی گژھِ نہٕ ہنٛگہٕ تہٕ منٛگہٕ کٲنٛسہِ سۭتۍ تھاوٕنۍ، بلکہِ گۄڈٕ وٕچھُن کہِ یہِ چھا رُت کِنہٕ کِہیٖنۍ۔ یہِ ما نی مےٚ کَتھ منٛز؟ خرٲبی منٛز یہِ ترٛٲوِتھ۔ تۄہہِ سمجھ یِوان؟ یُتھُے کووِڈ یُتھُے ووت نا، پَتہٕ ٲسۍ نا، یُتھُے کٲنٛسہِ اوس نا کووِڈ نیران، پَتہٕ ٲسۍ اَکھ تٔمِس نِوان، بیٚیہِ ٲسۍ تٔمِس وَنان، "ژےٚ کٔمِس کٔمِس سۭتۍ کوٚرُتھ کیٛاہ کانٹیکٹ؟" تِمَن تہِ ٲسۍ نِوان۔ یی چھِ یہِ رُت سٲتھی، ییٚلہِ یہِ تھاوِ نا رُت سٲتھی۔ رۄب فرمان چھُ، "الاخلاء بعضهم لبعض عدو۔" یِم قریبی دوس آسان نا، تِم آسان پگاہ اکھ أکِس دُشمن، سوائے نہٕ مُتقی۔ یعنی اگر یہِ مُتقیَن سۭتۍ، رٕتٮ۪ن سۭتۍ دوستی تھاوِ، یہِ کرِ أمِس ٲخرتس منٛز تہِ ژھانٛڈِ یہِ أمِس۔ اگر یہِ فرض کرو، یہِ آسہِ نہٕ جنتس منٛز کِہیٖنۍ، سُہ وَنہِ رۄبس، "رۄبا، فلٲنی اوس مےٚ سۭتۍ آسان، سُہ کتہِ؟" رۄب فرمایس، "نیٖرِتھ، سُہ چھُ جہنمس منٛز، اگر آسی نیر کھالُن، اگر تٔمِس ایٖمان چھُے۔" سُہ کھالہِ أمِس جہنم منٛز واپس۔ رٕتٮ۪ن ہٕنٛز صحبت چھِ کتہِ لگان بکار؟ ٲخرتس منٛز تہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ رٕتٮ۪ن ہٕنٛز صحبت، ڈرگ ایڈکشن نِش بچُن خٲطرٕ چھُ کیٛاہ اکھ سٹریٹجی کہِ دوستی تھاوٕنۍ اصل نفرن سۭتۍ۔ تِمن نفرن سۭتۍ نہٕ کینٛہہ یِم بُرٲیی منٛزٕے أمِس نِن۔ تۄہہِ سمجھ یِوان؟ گوٚو پنٕنۍ دوستن دِنۍ أزۍ نظر کہِ یِم مےٚ، یہِ تھٲیِو یاد، یہِ اوس لیکھان شیخ عبدالرحمان سعدی، فرماوان اوس، تَمیُک مطلب چھُ یہِ کہِ یُس تہِ کانٛہہ چیٖز تۄہہِ رۄبَس نِش ژَٹیو، سُہ ژٔٹِوُن پنٛنیو زندگیو نِش۔ تھٲیزیو لیکھِتھ یہِ قاعدٕ۔ یُس تہِ تۄہہِ چیٖز رۄبَس نِش ژَٹیو، سُہ چیٖز ژٔٹِوُن پنٛنیو زندگیو نِش، چاہے سُہ کینٛہہ تہِ ٲسِن۔ تۄہہِ سمجھ یِوان؟ کٔژِم گوٚو یہِ؟ 13ہِم۔ اور 14ہِم گوٚو reflecting on the consequences of sins۔ گۄنہَن ہٕنٛدٮ۪ن بُرٕ نتائجن پٮ۪ٹھ غور و فکر کرُن۔ اکھ گوٚو ہُہ، سُہ وٕچھ اَسہِ اَمہِ سۭتۍ کم کم بٮ۪مارِ گژھان چھِ، کیٛاہ اِمپیکٹ پٮ۪وان چھُ۔ بیٛاکھ گوٚو اَمہِ سۭتۍ کم کم نۄقصانات چھِ بیٚیہِ اَمہِ علاوٕ گژھان۔ رۄب سٕنٛز ناراضگی اور اطمینان تہٕ سکوٗن ختم، یعنی مختلف۔ ابن القیم صٲب چھِ گۄنہٕکۍ لگ بگ 70 بُرٕ نتیٖجہٕ ذِکر کران الداء والدواہس منٛز۔ اس لیے تِمن پٮ۪ٹھ ییٚلہِ اکھ انسان غور و فکر کرِ، یہِ کیٛاہ دَرِ؟ یہِ بچہِ پانے، یہِ وَنہِ، "نا، مےٚ چھُنہٕ اتھ منٛز گژھُن۔" یُس پٔزی پٲٹھۍ غور و فکر کرِ۔ گوٚو اس لیے گۄنہٕکٮ۪ن بُرٕ نتائجن پٮ۪ٹھ غور و فکر کرُن، یہِ تہِ بنہِ أمِس اکھ وجہ۔ چھا ٹھیٖک؟ اور 15ہِم سُہ گوٚو ماینڈفُلنیس آف the hair after, ٲخرتس متعلق یعنی غور و فکر کرُن، ٲخرتس متعلق حساس روزُن، ہُشار روزُن۔ کیٛازِ ٲخرت چھا کِنہٕ کِہیٖنۍ؟ بے شک۔ یہِ گوٚژھ پٔزی پٲٹھۍ، یعنی پتہٕ وَنو نا، ییٚلہِ أسۍ گرٕ واتو پروگرام دِتھ، پتہٕ وٕچھو أسۍ ٲخرت چھا کِنہٕ کِہیٖنۍ۔ سُہ گوٚژھ نا گرِ تہِ پتہٕ اَمیُک اثر روزُن۔ اس لیے سٲنۍ زندگی گژھِ ڈِفرنٹ آسٕنۍ۔ مطلب، أمِس پتہ چھِنہ، ییٚلہِ ڈیٹ شیٖٹ چھُنہ نیران، لٔڑکن چھِ زٕ قٕسم آسان۔ اکھ چھُ وَنان چھُ، "ہے، یہِ گژھِ پتھ۔" یہِ چھُ آسان ایٚگزام دۄہ صُبحس تام تہِ وَنان کیٛاہ؟ ایٚگزام گژھِ پوسٹ پون، ییٖژاہ چھِ أمِس آسان اُمید۔ بیٛاکھ نفر چھُ وَنان، نہ، اگر ؤری تہِ آسہِ نا ایٚگزام دوٗر، یہِ چھُ وَنان، نہ، مےٚ چھِ تیٲری کَرٕنۍ۔ پتہٕ ییٚلہِ رِزَلٹ چھُ نیران، پاس کُس نیرِ؟ ہُہ نیرِ نا پاس، ہُہ گژھِ فیل۔ یِتھَے پٲٹھۍ چھُ ٲخرت چھُ ہمیشہِ یاد تھاوُن۔ ٲخرتس منٛز گژھِ کُنہِ تہِ وِزِ اَسہِ قدم، کیٛازِ؟ اَسہِ چھَنہٕ پَیی کۭژاہ چھِ سٲنۍ زندگی۔ اللہ تعالیٰ کٔرِن اَسہِ برکت واجیٚنۍ عمر عطا۔ اس لیے ٲخرتس متعلق چھُ روزُن ہُشار، ٲخرتس متعلق چھُ دھیان دیُن۔ اَسہِ گژھِ ٲخرت ہمیشہِ غالب آسُن۔ ٲخرتٕچ فکر کتھ پٮ۪ٹھ؟ سٲنِس دٮ۪ماغس پٮ۪ٹھ، سٲنِس دِلس پٮ۪ٹھ۔ ییٚلہِ ٲخرت أمِس یاد آسہِ، أمِس ترِ پانے فکرِ، اگر بہٕ یِم ڈرگس استعمال کرٕ، یہِ ہسا ژھٕنہِ مےٚ ٲخرت نِش دوٗر کٔرِتھ، یہِ بناوِ مےٚ ٲخرتس منٛز ناکام۔ اس لیے یہِ تہِ بنہِ أمِس بیٛاکھ وجہ ڈرگسن نِش بچُن۔ اور 16ہِم، سُہ گوٚو کیٛاہ؟ Fasting to discipline the soul، روزٕ تھاونہِ، پننِس نفسس تربیت کرنہٕ خٲطرٕ، پنُن نفس یعنی ڈسپلنس منٛز تھاونہٕ خٲطرٕ، یعنی ارادٕ پن، یعنی یتھ أسۍ ونان چھِ کیٛاہ؟ ارادہ چھُنہ آسان أکِس انسان سُنٛد، قوت ارادہ، سُہ مضبوٗط بناونہٕ خٲطرٕ کیٛاہ تھاوِ یہِ روزٕ؟ چھُنہ أکِس انسانس، یعنی کانٛہہ نفر چھُ آسان، أمِس چھُ کانٛہہ تہِ ونان، وَلہ ہوٚتَن تانۍ گژھو، یہِ چھُ وَنان، ٹھیٖک ہا، اوٚتَن تام گژھو۔ آو نا یورٕ واپَس، اورٕ چھُ بیٛاکھ دوس یِوان، وَلہ مےٚ اوس یوٚتَن تام گژھُن۔ یہِ چھُ وۄتھان تہٕ دوران، یہِ چھُنہٕ وَنان نہ۔ بیٛاکھ نفر چھُ آسان مضبوٗط، یہِ چھُ غور و فِکر کران، کیٛازِ گژھو؟ ژےٚ کیٛاہ کٲم چھے؟ میون چھا ضروٗری یُن، ٹھیٖک چھا؟ گوٚژھ یہِ قوتِ ارادیَس منٛز کیٛاہ چھِ آسان؟ فرق۔ یُتھُے أمِس قوتِ ارادٕ مضبوٗط گژھِ، أمِس وَنہِ کانٛہہ، ہے وَلہ یہِ ہا کَرو استعمال، ہُہ ہا کَرو استعمال، یہِ آسہِ نا مضبوٗط ارادٕ وول، یہِ گژھِ نہٕ اَتھ منٛز جلدی۔ گوٚژھ یہِ کِتھ پٲٹھۍ گژھِ ارادٕ مضبوٗط؟ روزٕ تھاونہٕ سۭتۍ۔ روزو سۭتۍ چھُ نفس کیٛاہ؟ ڈِسپلنَس منٛز یِوان، نفس قابوٗوَس منٛز یِوان۔ تۄہہِ سمجھ یِوان؟ گوٚژھ یہِ چھُ بیٛاکھ چیٖز۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، "الصوم جنة"، روزٕ چھِ ڈھال، سِپر۔ سِپر کَمہِ نِش بچاوان أمِس؟ اگر دُشمن أمِس حملہٕ کرِ، أمِس چھُنہٕ سُہ نۄقصان واتناوان۔ یِتھے پٲٹھۍ روزٕ تہِ چھِ سِپر، دُنیاہَس منٛز بچاوٮ۪س یہِ نافرمٲنیو نِش، ٲخرتَس منٛز بچاوٮ۪س جہنمہٕ نِش۔ ژےٚ سمجھ یِوان؟ گوٚژھ یہِ روزٕ تھاوُن۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ اور 17ہِم، developing a sense of purpose، پننہِ جایہِ پننہِ زندگی بامقصد بناوٕنۍ۔ یعنی پننہِ زندگی ہُنٛد مقصد سمجھُن، سُہ مقصد یہِ حظ یہِ پننہِ جایہِ یاد تھاوُن۔ یِتھ پٲٹھۍ حسن بصری صٲب اوس فرماوان، فرمووُس، "یا ابن آدم انما انت ایام"، اے آدم سٕنٛدِ اولاد، ژٕ چھُکھ دۄہن ہُنٛد اکھ مجموعہ۔ چٲنۍ زندگی چھِ کمن ہٕنٛز بنیمٕژ؟ دۄہن ہٕنٛز۔ اکھ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ، 1000 دۄہ، 2000 دۄہ۔ اذا ذهب یومک ذهب بعضک۔ ییٚلہِ ژےٚ اکھ اکھ دۄہ چھُے نیران، چٲنۍ زندگی چھِ أڑ أڑ ہن ختم گژھان۔ اصلی چھُ آمُت أکِس، سُہ چھُ اکھ، مٲنۍتو، ضروٗری چھُنہٕ کہِ تُہۍ کٔرِو اَتھ سۭتۍ اتفاق۔ سُہ چھُ وَنان چھُ، روح چھُ پَتہٕ نیران أکِس اِنسانَس مُقرر وقتَس پٮ۪ٹھ، چھُ سُہ نیران، ییٚمہِ ساتہٕ أمِس وقت آسہِ۔ تیٖتِس کالَس چھُ آسان دۄہَے دۄہَے أڑ أڑ ہن مَران۔ چھُنہ مَران، أمِس چھَنہ زندگی، یعنی أمِس چھِ اَکھ اَکھ دِل وۄتھان۔ تۄہہِ چھِ پَتہ اَسہِ کۭژاہ سیٚلہٕ چھِ ؤسۍ پٮ۪وان ییٚمہِ جِسمہٕ پٮ۪ٹھ؟ یہِ بہٕ آز برونٛٹھ 3 ؤری اوسُس نا، تہِ چھُس نہٕ بہٕ آزٕ ہُمہِ اَتھِ بَرنہٕ کِہیٖنۍ، تِم سٲری سِکِن سیٚلہٕ چھِنہ آسان ؤسۍ پیٚمژٕ، یعنی یہِ چھِ خبر۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھِ زندگی تہٕ پَنُن پٔرپَز چھُ سَمجھُن۔ یُس یہِ دُنیٲوی زندگی یٲژ چھَنہٕ، بلکہِ آخرت چھُ اور رۄبَس نِش چھِ جواب دِہی۔ تۄہہِ سمجھ یِوان؟ وما خلقت الجن والانس الا ليعبدون۔ مےٚ بنٲے نہٕ جِن تہٕ اِنسان، رۄب فرماوان، صرف کَمہِ خٲطرٕ بنٲے مےٚ؟ پننہِ عبادتہٕ خٲطرٕ۔ گوٚو ییٚلہِ أسۍ مقصد پَنُن سَمجھو، اَمہِ سۭتۍ کیٛاہ بچو أسۍ؟ تِمو چیٖزو نِش بچو أسۍ، یِم اَسہِ اَمہِ مقصد نِش دوٗر کران چھِ۔ بندٕ کٔمِس وَنو؟ رۄبہٕ سُنٛد بندٕ ہسا چھُ یہِ، یُس رۄبہٕ سُنٛد بندٕ آسہِ پٔزۍ پٲٹھۍ، یُس نفسُک بندٕ آسہِ۔ ٹھیٖک چھا؟ مثال کے طور پر، یہِ آسیو اَمہِ برونٛٹھ تہِ مےٚ دِژمٕژ تۄہہِ یہِ ایگزامپل۔ تۄہہِ چھُ پتہ، برونٛٹھ ما اوس سوشل میٖڈیا آسان کِہیٖنۍ تہٕ ما اوس؟ اس لیے اگر بہٕ دِمہٕ ہا نا الگ الگ ڈسٹرکن منٛز، بہٕ دِمہٕ ہا اَکوے درس سارنٕے جاین، دِمہٕ ہا نا؟ آز چھُ آسان سُہ درس ووتمُت کوٚت؟ سارنٕے ڈسٹرکن منٛز۔ پتہٕ چھُ مےٚ تَوَے پٮ۪وان، یہِ آسیو تۄہہِ بوٗزمُت۔ آز چھِ پٮ۪وان وۄنۍ تیٲری أمِس کَرٕنۍ نٔو، اَتھ منٛز پٮ۪وان باقٕے باقٕے چیٖز رلاوٕنۍ، تاکہِ ہُمن باسہِ نہٕ یہِ پرٛونُے۔ اَکہِ دۄہ گٔے دٔلیٖل، یہِ چھُنہ شیخ بلال بن عبداللہ السلفی، زٲنِوُن؟ بلال صٲب زٲنِوُن نا، بلال بن عبداللہ السلفی حفظہ اللہ۔ تہٕ اَکہِ دۄہ اوس تِمن ہٲروَن پروگرام، تِمو کوٚر حدیث اکھ بیان، صحیح بخاری۔ پتہٕ کٔر تِمو تَمِکۍ فوائد ذِکر 1.5 گٲنٛٹس۔ وۄنۍ گوٚو ؤری کھنٛڈ منٛز، تِمن اوس وۄنۍ پروگرام بٹہٕ پورِ، بہٕ اوسُس سُہ تہِ۔ وۄنۍ اوس تِمن بٹہٕ پورِ پروگرام تہٕ بہٕ تہِ گوس بوزنہِ۔ تٔمِس، سُہ اوس دَپان خطبہٕ پَران تہٕ تِمن پیٚیہِ، مےٚ کوٚر نظر خطبَسٕے دوران، مطلب پروگرامَس دوران۔ تِمو ووٚنُکھ، "آز کَرو أسۍ اَکھ حدیث بیان، اگر ژےٚ سُہ کینٛہہ بوٗزمُت تہِ آسہِ۔" سُہ اوس نہٕ مےٚ بوٗزمُت۔ چھُنہ کُنہِ ساتہٕ گژھان یہِ چیٖز، پَرواے چھُنہٕ کینٛہہ۔ وَذَكِّرْ فَإِنَّ الذِّكْرَىٰ تَنفَعُ الْمُؤْمِنِينَ۔ ذِکر نصیحت سۭتۍ چھُ مومِنَن فٲیدٕ واتان۔ اگر أسۍ دوٚیمہِ لَٹہِ تہِ پیٚیہِ نا سورُے بوزُن، پَرواے چھُنہٕ آسان، دوٚیمہِ لَٹہِ مِلہِ أمِس زیادٕ زیادٕ فٲیدٕ۔ اَکھ کِتاب اگر تُہۍ دوٚیمہِ لَٹہِ چھِو پَران، اَمہِ ساتہٕ چھُ أمِس زیادٕ یِوان سَمٕجھ۔ لیکِن یعنی کُنہِ ساتہٕ چھُ یہِ چیٖز گژھان۔ مِثال، أسۍ آے نا یور، کوٚت آے؟ یور۔ یہِ چھا نیک کٲم کِنہٕ بُرٕ کٲم؟ چھےٚ نا نیک کٲم؟ ثواب چھا کِنہٕ گۄناہ؟ اگر نیت صحیح آسہِ، ثواب کٲم چھِ، چھےٚ نا؟ مُستحب چھا کِنہٕ واجب؟ مُستحب۔ واجب ما چھُ؟ واجب ما اوس یور یُن؟ یُتھُے تۄہہِ اعلان کر کوٚرُکھ ییٚتہِ، مطلب، مثال کے طور پر، یہِ پروگرام ہسا گژھِ، تۄہہِ آسیو کوٚرمُت تَمے ساتہٕ فٲصلہٕ، بہٕ ہسا گژھٕ فلٲنۍ دۄہ پروگرامَس منٛز۔ تور ہسا گژھو۔ وۄنۍ شوق تہِ چھُنہ آسان دِلَس منٛز، ہے، پَتہٕ بوزو تَتہِ درس، چاے چٮ۪مو، فلٲنۍ چیٖز کَرو۔ چھُنہ مثال کے طور پر مُختٔلِف شوق آسان أمِس۔ وۄنۍ چھُ أمۍ کوٚرمُت زبردست، دِل چھُ أمِس درٛامُت ہفتہٕ برونٛٹھ، بہٕ ہسا گژھٕ فلٲنۍ دۄہ کوٚت؟ درسَس۔ نیکی چھَس کَرٕنۍ کِنہٕ بُرٲیی؟ نیکی چھَس کَرٕنۍ۔ لیکِن یُتھُے أمۍ صُبحٲے فٲصلہٕ کوٚر، أمِس ووٚن اَمے ساتہٕ ماجہِ، ووٚننَس، ہے، مےٚ چھِ آز زنٛگَن دَگ، ژٕ دِ مےٚ زنٛگَن کیٛاہ؟ مۄٹھ۔ ٹھیٖک۔ یُس ماجہِ ہُنٛد یہِ حُکُم مانُن گژھِ واجب۔ اجر کَتھ چھُ دۄیو منٛز زیادٕ؟ تٔتھۍ۔ یہِ چھُ وَنان أمِس، نہ سا، مےٚ چھُ دِل درٛامُت، مےٚ چھُ کوٚت گژھُن؟ پروگرامَس منٛز۔ أمۍ کٔر وۄنۍ رۄبہٕ سٕنٛز بندگی کِنہٕ نفسٕچ؟ کٔر أمۍ نیک کامہِ کُن گوٚو یہِ، لیکِن حقیٖقتَس منٛز کٔر أمۍ نفسٕچ بندگی۔ کیٛازِ اگر یہِ رۄبہٕ سُنٛد بندٕ آسہِ ہا پٔزۍ پٲٹھۍ، تیٚلہِ اوس أمِس ترجیح دِنۍ کٔمِس؟ ماجہِ ہِنٛدِس حُکمَس۔ ٹھیٖک چھا؟ یہِ چھُ بُنیٲدی چھُ یِہوٚے۔ لیکن کُنہِ ساتہٕ چھُ، وٕچھِو تُہۍ، یہِ ووٚنمو تۄہہِ مےٚ اکھ ایگزامپل۔ کُنہِ ساتہٕ چھُ مگر آسان کانٛہہ بچہِ تتھ ماحولس منٛز، أمِس چھُنہٕ مول موج زورے دِوان گژھٕ، تِم ونان أمِس زورے اَمی ساتہٕ کٲم، نتہٕ چھَنہٕ تِمن کٲم آسان۔ تَمہِ ساتہٕ چھُ تَمہِ چیٖزُک خیال تھاوُن۔ یہِ ووٚنمو تۄہہِ، یعنی رۄبہٕ سُنٛد بنٛدٕ یُس آسہِ، سُہ کرِ تِمے چیٖز یِم أمِس رۄبن فرمٲے۔ سُہ بچہِ تِمو چیٖزو نِش یِم أمِس رۄبس نِش دوٗر چھِ کران، یِمو نِش رۄبن منع۔ آوا سمجھ؟ یہِ کٔژِم اوس اَسہِ؟ 18ہِم، ہا؟ اچھا، 17ہِم۔ 18ہِم گوٚو ایوایڈنگ ہارمفل انوائرمنٹس، ٹھیٖک چھا؟ یعنی خراب یُس نۄقصان دہ ماحول آسہِ، تِم ایوایڈ کرُن، چھُنہ؟ غلط جایو نِش پتھ روزُن۔ یعنی مطلب، یہِ چھُنہ ہُہ دوستی سۭتۍ تعلق تہِ، یعنی تِمن جاین نِش گژھِ نہٕ یِم تہمت واجنہِ جایہِ آسٕنۍ، ییٚتہِ أمِس تہمت لگہِ۔ تَوَے امام مالک صٲب اوس وَنان، اگر زٲرۍ آسن نا کُنہِ جایہِ زار گِنٛدان، یا اگر شرٲبۍ آسن شراب چٮ۪وان اور کانٛہہ نفر آسہِ یِمن تماشہٕ وٕچھان، ہُمن چھِنہ کوٚٹ رٹان اسلٲمی حکوٗمتس تحت، وَنان أمِس تہِ دِیِو، کٔمِس؟ یُس یِمن تماشہٕ اوس وٕچھان۔ آوا سمجھ؟ گوٚو بُرٕ سٲتھی، بُرٕ ماحولس منٛز ییٚلہِ روزِ، تَمیُک اثر پٮ۪وان چھُ أمِس پٮ۪ٹھ تہِ۔ بیٚیہِ نہ سۄ کتھا، اگر کانٛہہ وَنہِ، بہٕ وٕچھِ تماشے یوت تَتہِ، ٹھیٖک چھا، یہِ گژھِ سۄے بٲش، أمِس تھوٚوُکھ نرٮ۪ن زنٛگن گنٛڈ کٔرِتھ، لگووُکھ کتھ منٛز؟ آبس منٛز۔ ووٚنُس، یِنہٕ پلو بڑنَے۔ نرٮ۪ن زنٛگن کوٚرہوس گنٛڈ، لگووُکھ کتھ منٛز؟ آبس منٛز۔ ووٚنُس، یہِ پلو أدرِ گژھنَے۔ یہِ چھُ تی کران، وَنان چھُ، بہٕ گژھٕ توٚتَن، لیکن پتہٕ کرٕ بہٕ تَتہِ کیٛاہ؟ بہٕ حظ روزٕ پوٚتُس، بہٕ تھاوٕ أچھ تَتہِ جُکٲوِتھ۔ مطلب، کُنہِ جایہِ چھِ غیر محرم مستوٗرات چھِ ڈسکو کران، مثال کے طور پر، یِمن وَنان، بہٕ تہِ گژھٕ اوٚتتھٕے، لیکن پتہٕ تھاوٕ بہٕ نظرٕ بۄن کُن۔ چھُنہ یی؟ یہِ پتہٕ روزِ نا أمِس نظرٕ بۄن کُن؟ بیٚیہِ چھُنہ یہِ، یعنی یہِ چھُ احمقانہ، یعنی سُہ دِوان لاجِک۔ گوٚو غرض چھُ کہِ یعنی تَمہِ ماحول نِش روزِ یہِ دوٗر، ییٚتٮ۪ن أمِس پتہ چھِ کہِ بہٕ یِمہٕ اوکُن پتہٕ کھِنٛچنہٕ۔ ڈرگسن کُن ہسا گژھٕ بہٕ، گوٚو یہِ چھُ بیٛاکھ 18ہِم۔ 19ہِم، اللہ تعالیٰ سُنٛد ذِکر کرُن۔ 19ہِم کیٛاہ چھُ؟ اللہ تعالیٰ سُنٛد ذِکر کرُن، زیادٕ زیادٕ رۄبہٕ سُنٛد ذِکر کرُن۔ ألا بذكر الله تطمئن القلوب۔ اللہ تعالیٰ سٕنٛدِ ذِکرٕ سۭتی چھُ دِلن اطمینان مِلان۔ ییٚلہِ اطمینان مِلہِ، سکوٗن مِلہِ، پریشٲنی گژھِ نہٕ کِہیٖنۍ، أمِس پیٚیہِ نہٕ ڈرگسن ہٕنٛز ضروٗرت۔ يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا۔ اے ایمان والیو، اللہ تعالیٰ سُنٛد کٔرِو کثیٖر ذِکر۔ کثیٖر ذِکر، زیادٕ زیادٕ ذِکر کرُن، نماز اور علم حٲصِل کرُن چھُ ذِکر، اور باقٕے اذکار کرٕنۍ، اللہ تعالیٰ کرِ سکوٗن أمِس عطا، اللہ تعالیٰ کرِ اطمینان أمِس عطا۔ وٕچھ تہٕ یہِ کیٛاہ گوٚو؟ یہِ گوٚو کثرت سان ذِکر کرُن۔ اور یِتھ پٲٹھۍ شیخ نوٗر الدیٖن ولی صٲبن کیٛاہ ووٚن؟ دِل چھُے گاڈ تَے ہۄکھِمو تھاوُن، ذِکرِ ہُنٛد پون دِس لَسِیو تھاوُن۔ دِل چھُے ژےٚ گاڈ، یہِ مہ تھاوُن ہوٚکھۍ کینٛہہ، اَتھ دِ ذِکرِ ہُنٛد آب، تیٚلے روزِ یہِ پتہٕ زِندٕ۔ ٹھیٖک چھا؟ گوٚژھ تی دِلس چھُ ذِکرِ ہُنٛد غذا أمِس دیُن، تیٚلے روزِ یہِ زِندٕ أمِس۔ اگر نہٕ أمۍ ذِکر کٔر کِہیٖنۍ، أمِس گژھِ دِل مۄردٕ اور باقٕے تمام فتنہٕ کرن أمِس اَتھ دِلس پٮ۪ٹھ حملہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚژھ تی۔ اور 20ہِم، سُہ گوٚو کیٛاہ؟ Enjoining good and forbidding evil، امر بالمعروف اور نہی عن المنکر۔ چھُ سُے، یعنی أسۍ گژھو سوسایٹی منٛز فعال بنٕنۍ اور أسۍ گژھو معروف حکم دِنۍ، رٕژرُک حکم دِنۍ اور بُرٲییو نِش رُکاوٕنۍ پنٕنۍ گرِکۍ، پنُن پان تہِ، پنٕنۍ گرِکۍ تہِ، پنٕنۍ سوسایٹی تہِ، اور تیٚلے بچو أسۍ یِمو چیٖزو۔ چھا ٹھیٖک؟ گوٚو تی، یِم چھِ اَسہِ 20 سٹریٹجیز یِمو سۭتۍ اکھ اِنسان اَمہِ ڈرگ ایڈکشن نِش بٔچِتھ ہیٚکہِ۔ چھا ٹھیٖک؟ گوٚو تی، وۄنۍ کیٛاہ کیٛاہ پوٚر اَسہِ؟ اَنا، اور کَتہِ چھِ وٕچھُن؟ اَسہِ ووٚن گۄڈٕ کہِ کٔشیٖرِ منٛز کیٛاہ چھُ ڈرگسن ہُنٛد سِنیریو، یعنی کوٗتاہ خطرناک حالات چھِ۔ یعنی اَکہِ سٹیٹسٹک موٗجوٗب چھُ 13 لَچھ قریٖب لُکھ اَتھ منٛز مُلوث۔ اور بیٚیہِ چھُ اَمہِ کھۄتہٕ زیادٕ خطرناک کہِ یعنی اَتھ منٛز چھِ نوجوان، یعنی 20 پٮ۪ٹھٕ 30یَس تام، یا 30 کھۄتہٕ علاوٕ، 37س تام قریٖب قریٖب، تِمَے چھِ زیادٕ اَتھ منٛز۔ چھُنہ؟ اور بیٚیہِ چھُ بیٛاکھ مسلہٕ تہِ کہِ اَتھ منٛز چھِ 33% کم مستوٗرات تہِ دٲخٕل۔ چھُنہ؟ اَمیُک چھُ سوسایٹی پٮ۪ٹھ واریاہ۔ یہِ ووٚن اَسہِ گۄڈٕنیُک۔ دوٚیِم کیٛاہ ووٚن اَسہِ پَتہٕ؟ ڈرگ ایڈکشن کیٛاہ گوٚو مُختصر۔ ترٛیٚیِم ووٚن اَسہِ پوٚتُس، یعنی أتھۍ منٛز ووٚن ڈرگ کہِ DSM-5 یۄس چھِ، تِمو ہسا چھِ 11 کرٛایٹیٖریا دِتمٕتۍ کہِ ییٚمہِ سۭتۍ تران چھُ فِکرِ کہِ ییٚمِس منٛز یِم آسَن، أمِس منٛز چھُ، یہِ چھُ ایڈکشنُک شِکار یا ییٚمِس منٛز اَمہِ منٛز کینٛہہ آسَن۔ یہِ اوس اَسہِ ترٛیٚیِم۔ اور ترٛیٚیِم ووٚن اَسہِ پَتہٕ کہِ أمِس اِنڈِوِجوَل سُنٛد کیٛاہ رول چھُ اَتھ منٛز۔ ییٚلہِ أسۍ وَنو ایڈکشنَس منٛز چھُنہٕ أمِس کنٹرول روزان پَتہٕ پانَس منٛز، تیٚلہِ کیٛاہ چھُ أمۍ سُنٛد رول؟ اَسہِ ووٚن کہِ أمۍ سُنٛد چھُ رول، اِنِشَل چویِس چھِ أمۍ سٕنٛزٕے۔ اور أمۍ سٕنٛزٕے چھِ پَتہٕ ذِمہٕ دٲری، ییٚلہِ یہِ ذِمہٕ دٲری نِیہِ، یہِ ہیٚکہِ پنٛنِس پانَس علاج تہِ پوٚتُس کرنٲوِتھ۔ مگر واریاہ مُشکِل چھُ اَسہِ، وٕچھ نا؟ وٕچھ اَسہِ یہِ ترٛیٚیِم چیٖز۔ ژوٗرِم کیٛاہ وٕچھ اَسہِ؟ ژوٗرِم وٕچھ اَسہِ کہِ یعنی اَمیُک میکینزم کیٛاہ چھُ، ڈرگس کِتھ پٲٹھۍ چھِ أمِس ایکٹ کران۔ مُختصر ووٚن مےٚ سُہ، نَتہٕ چھُ سُہ زیوٗٹھ اکھ چیٖز۔ اور پَتہٕ ووٚن اَسہِ تٔتھۍ سۭتۍ کہِ دٮ۪ماغَس پٮ۪ٹھ کیٛاہ اَمِکۍ اثرات پٮ۪وان، نیوٗرو ماڈُلیشن، أمۍ سُنٛد دٮ۪ماغ چھُ اَمے اعتبار بَنان۔ آوا سَمٕجھ؟ ژوٗرِم۔ اور پوٗنٛژِم ووٚن اَسہِ کہِ اَمِکۍ کازٕز کیٛاہ چھِ، کم کم چیٖز چھِ أمِس اَتھ منٛز واتناوان، تِم تہِ کٔرۍ نہ اَسہِ ذِکِر۔ اور شیٚیِم ووٚن اَسہِ کہِ اَمہِ چہِ کانسِکوینسٕز کیٛاہ چھِ، بُرٕ نتائج کم کم نیران چھِ اَمہِ، اِنڈِوِجوَلَس پٮ۪ٹھ کیٛاہ اثر پٮ۪وان چھُ، فیملی پٮ۪ٹھ کیٛاہ اثر پٮ۪وان چھُ، سوسایٹی پٮ۪ٹھ کیٛاہ اثر پٮ۪وان چھُ، وٕچھ نا اَسہِ۔ اور شیٚیِم ووٚن اَسہِ، سٔتِم ووٚن اَسہِ، کُس پٲٹھۍ، شیٚیِم ہا کِنہٕ سٔتِم؟ ہاں، چلو بہرحال، لاسٹُک ووٚن اَسہِ کہِ اَمِکۍ یعنی پریونٹیو اور کیور، اَمہِ خٲطرٕ کم کم سٹریٹجیز چھِ، کم کم طریٖقہ کار چھِ، تِم گٔے اَسہِ 20۔ کۭتیٛاہ وۄنۍ؟ انشاء اللہ تعالیٰ۔ گوٚو یِم چھِ اَسہِ، اللہ تعالیٰ ہَس منٛگو دُعا، اللہ تعالیٰ دِیِن سمجھنُک توفیٖق، اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق، اللہ تعالیٰ ہَس منٛگو دُعا کہِ اللہ تعالیٰ دِیِن اَسہِ، یعنی اَسہِ تہِ دِیِن اللہ تعالیٰ یِمو ڈرگسو نِش بچنُک توفیٖق، اور سٲنۍ نوجوان، سٲنۍ سوسایٹی، سانہِ ماجہِ بیٚنہِ، اَسہِ سارنٕے تھٲیِن یِمو ڈرگسو نِش محفوٗظ۔ اَسہِ دِیِن سوسایٹی منٛز پَنٕنۍ یۄس اَسہِ ذِمہٕ دٲری چھےٚ، سۄ نِباونٕچ دِیِن توفیٖق۔ اَسہِ کٔرِن اللہ تعالیٰ مغفرت عطا، اَسہِ کٔرِن اللہ تعالیٰ جنت الفردوس عطا، اور یِمو یہِ پروگرام کوٚر، یِمن تہِ کٔرِن اللہ تعالیٰ خیرِ دارین عطا، اخلاص کٔرِنکھ عطا، جنت الفردوس کٔرِنکھ عطا۔ یِم تہِ اَسہِ منٛز گُزریمٕتۍ چھِ پتھ کُن، تِمن کٔرِن اللہ تعالیٰ مغفرت عطا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرِنکھ نصیٖب۔ یِم تہِ ییٚتہِ بٮ۪مار چھِ، یَتھ مسجد منٛز، یَتھ محلس منٛز، سارنٕے بخشن شفا۔ یِم سانٮ۪ن گرن منٛز بٮ۪مار چھِ، تِمن بخشن شفا، سارنٕے بخشن شفا۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم.